بہٕ چھُس ڈاکٹر شیخ آفاق، مکہ شریف پٮ۪ٹھ۔ تہٕ آز چھُ 8th of April۔ تہٕ وۄنۍ اگر بہٕ پَنُن کیلنڈر سکین چھُس کران، اَتھ کیلنڈر حسابَس منٛز چھُ تقریٖباً 25th of May چھُ یِوان 8th of ذی الحجہ، 25th of May۔ یوم العرفہ چھُ یِوان 26th، عیٖد چھِ یِوان 27th، تہٕ تَمہِ پَتہٕ گٔے باقی ترٛےٚ دۄہ۔ تۄہہِ آسنو سٲری یِم ٹیکنِکیلٹیٖز بوٗزمٕتۍ اباوُٹ حج، تۄہہِ چھُو واریاہ ویٖڈیوز آسنو تۄہہِ وٕچھمٕتۍ اباوُٹ حج۔ تہٕ اِنشاء اللہ باے this time ٲسِو تُہۍ مٮ۪نٹلی تیار کہِ حج کِتھ پٲٹھۍ چھُ کَرُن۔ ییٚتہِ پٮ۪ٹھ کینٛہہ حُجاج آسَن اَتھ منٛز یِم فٔسٹ مدیٖنہ گژھن، کینٛہہ آسَن اَتھ منٛز یِم مکہ شریٖف یِن۔ وۄنۍ یِم نفر مدیٖنہ گژھن تہٕ تِمَن چھِنہٕ احرامٕچ پابنٛدی کِہیٖنۍ، تِم ہٮ۪کَن ڈایریکٹلی گٔژھِتھ تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ تِمَن مکہ آسہِ یُن، تَمہِ پَتہٕ ہٮ۪کَن تِم عمرہ خٲطرٕ یِتھ میٖقات یُس مدیٖنُک چھُ، ذوالحلیفہ، تَتہِ پٮ۪ٹھ یِن تِم عمرہ کرنہٕ خٲطرٕ۔ وۄنۍ یِم نفر، یِمن گۄڈٕ یُن چھُ مکہ شریٖفس، تِمن چھُ اکھ چیٖز کہِ احرام چھُ تۄہہِ، سپوز احرام چھُو تُہۍ، دِلے چھُو تُہۍ احرام لاگان، تٔتی چھُو تُہۍ نیت کران، اینڈ اِنشاء اللہ تَمہِ پَتہٕ چھُو تُہۍ مکہ یِوان۔ وۄنۍ چھُ کینٛہہ، مےٚ چھُنہٕ تَتھ اَتھ ڈِٹیلَس منٛز گژھُن کینٛہہ کہِ عمرہ کِتھ پٲٹھۍ چھُ کَرُن، میٛانہِ کھۄتہٕ چھُو تُہۍ بہتر زانان، مگر کینٛہہ ٹِپس چھِ یُس بہٕ تۄہہِ سۭتۍ چاہان چھُس شیئر کَرُن، تہٕ تِم چھُ فالو کَرٕنۍ۔ ہو سکتا ہے تَمہِ سۭتۍ گژھیو تۄہہِ ایٖزِیَر تُہُنٛد اِنشاء اللہ یہِ سفر۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ مکہ شریٖف یِیِو، یِم نفر گۄڈٕ آمٕتۍ چھِ یور، تِمن خٲطرٕ چھُ تھوڑا بہت اکھ ایج آسان۔ یِم نفر یِم نٔے چھِ، یِم مکہ یِن، تِمن خٲطرٕ چھُ اکھ ڈِفرنٹ اکھ ایکسپیٖریَنس اکھ۔ اتھ منٛز چھُ اکھ چیٖز کہِ ییٚمہِ ساتہٕ تُہۍ یِوان چھُو، یُس تۄہہِ گرُپ یِوان چھُ، یہِ گرُپ چھُو تۄہہِ أکِس ہوٹلَس منٛز نِوان۔ یور چھُو تُہۍ احرام کِس حالتَس منٛز، احرام چھُو تۄہہِ گوٚنٛڈمُت، دِلہِ چھُو تۄہہِ احرام گوٚنٛڈمُت۔ تَمہِ پَتہٕ چھُو تُہۍ ایئرپورٹَس پٮ۪ٹھ، ایئرپورٹَس پٮ۪ٹھ تہِ چھُ ویٹِنٛگ ٹایم۔ تہٕ حالانکہِ یہِ گۄڈٕ اوس آسان زیادٕ ڈِلے اوس آسان، وۄنۍ چھُنہٕ سُہ ڈِلے کِہیٖنۍ۔ Now because of the government, because of the airport authorities، وۄنۍ چھُ یِمو تھوڑا بہت سٹریٖم لاین کوٚرمُت۔ تہٕ اس لیے چھُ برٛونٛہہ کھۄتہٕ وٕنکیٚنَس کم ٹایم لگان۔ ناو ییٚمہِ ساتہٕ تُہۍ یِیِو عمرہ کرنہٕ خٲطرٕ، یِیِو تُہۍ، ییٚمہِ ساتہٕ تُہۍ ہوٹل چیک اِن کٔرِو، تَمہِ ساتہٕ چھِ اَسہِ آسان تھوڑا بہت زیادٕ ایکسایٹمٮ۪نٛٹ کہِ أسۍ چھِ چاہان اَمے ساتہٕ عمرہ کَرُن۔ تہٕ اَسہِ چھِ وٕچھمٕتۍ واریاہ حٲج ییٚمہِ ساتہٕ یِم یِوان چھِ، یِم چھِ یِوان تہٕ اینڈ یِمَن چھُ باسان کہِ بس عمرہ گژھِ اَسہِ مِس۔ تہٕ عمرہ گژھِ نہٕ مِس کِہیٖنۍ، کیٛازِ یہِ چھُ کیلکُلیٹ کَرُن کہِ تھکاوٹ کۭژاہ چھِ۔ تۄہہِ آسیو آلریڈی تھکاوٹ۔ تُہۍ یِیِو ہوٹلَس منٛز، کٔرِو تُہۍ چیک اِن، کٔرِو تُہۍ ہوٹلَس منٛز، تۄہہِ گژھیو الاٹ پَنُن پَنُن روٗم۔ مگر گۄڈٕ گژھِ کٲم کَرُن، گۄڈٕ گژھِو تۄہہِ کاوُنٹرَس پٮ۪ٹھ گژھُن۔ اَتھ کاوُنٹرَس پٮ۪ٹھ چھُو تۄہہِ ہوٹلُک کارڈ رَٹُن حظ۔ کیٛازِ آوُٹ آف ایکسایٹمٮ۪نٛٹَس منٛز چھِنہٕ أسۍ ہوٹلُک کارڈ چھِنہٕ أسۍ تُلان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ تۄہہِ ہوٹلُک کارڈ تُلوٕ، یہِ چھُو تۄہہِ پانَس سۭتۍ تھاوُن ایز اِنڈِوِجوَل۔ اگر بٲژ زٕ چھِ یِوان، خانٛدارَس تہِ گژھِ الگ کارڈ آسُن، زَنان تہِ گژھِ الگ کارڈ آسُن۔ یہِ کارڈ ہو سکتا ہے أکِس کارڈ ہولڈرَس منٛز تھاوُن، یہِ چھُ ہینٛگ کَرُن۔ تُہۍ کَمہِ ساتہٕ وٲتِو، سپوز دۄہلہِ وٲتِو یا راتلہِ وٲتِو، آٹومیٹِکلی تُہٕنٛز لوکیشَن گژھِ ٹرٛیک۔ ییٖتیٛاہ تہِ علماء چھِ، تِم چھِ یہِ وَنان کہِ ییٚمہِ ساتہٕ تہِ تُہۍ مکہ شریٖف یِیِو، ہوٹلَس منٛز چیک اِن کٔرِو، you should take rest, that's very important. وۄنۍ ییٚمہِ ساتہٕ تُہۍ چیک اِن چھِو کَران ہوٹلَس منٛز، ہو سکتا ہے کہِ یُس تُہُنٛد گرُپ آسہِ یا سب گرُپ آسہِ، تِم چھِ تۄہہِ تَمہِ ساتہٕ وَنان کہِ اَسہِ چھُ عمرہ کَرنہِ گژھُن۔ It is not necessary، یہِ چھُنہٕ مینڈیٹری کِہیٖنۍ کہِ تَمے ساتہٕ چھُ وۄتھُن۔ واریاہَن چھُ باسان، تِمَن چھُ ٹٮ۪نشَن گژھان کہِ اگر أسۍ یِمو، أسۍ چھِ احرامَس منٛز، أسۍ ہٮ۪کوا شۄنٛگِتھ، ہٮ۪کوا أسۍ؟ تہٕ میٛانہِ حِسابَس منٛز چھُ بیسٹ کہِ تَمہِ ساتہٕ چھُو تۄہہِ شۄنٛگُن، ییٚمہِ ساتہٕ تُہۍ کم سے کم 3 یا 4 گھنٹہٕ ریسٹ کٔرِو، تُہۍ ؤتھِو تھوٚد۔ اینڈ احرام کی حالت میں آپ واش روم جا سکتے ہیں، آپ نہا سکتے ہیں، آپ دوبارہ احرام پہن سکتے ہیں، اس سے احرام نہیں ٹوٹے گا۔ احرام روزیو تۄہہِ، it will remain like that. So اَتھ جایہِ کٔرۍ مےٚ زٕ پوینٹس ہاے لایٹ۔ اکھ کوٚر مےٚ ہاے لایٹ کہِ ہوٹلُک کارڈ چھُ ضروٗری رَٹُن، کیٛازِ یہِ چھُ نٔو اکھ جاے۔ تہٕ یوٗ don't know یہِ کُس لوکیشن چھُ، یوٚتام نہٕ تُہۍ عمرہ کٔرِو، یوٚتام نہٕ تُہۍ 2 یا 3 دۄہ گژھنو تۄہہِ، توٚتام تَریو نہٕ تۄہہِ فِکرِ کِہیٖنۍ کہِ what is the surrounding. تَمہِ پَتہٕ چھُو تۄہہِ، مطلب، یُس تہِ تۄہہِ گرُپ چھُ، ییٚمہِ ساتہٕ تۄہہِ ڈِسایڈ گژھان چھُ اَسہِ چھُ گژھُن عمرہ کرنہٕ خٲطرٕ، تہٕ یِمن گژھِ پننہِ جایہِ رِکویسٹ کرُن کہِ أسۍ کرو ریسٹ، تَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ تھوڑا بہت فریش گژھو، تَمہِ پَتہٕ ہٮ۪کو أسۍ گٔژھِتھ عمرہ کرنہٕ خٲطرٕ۔ تہٕ یِم، مطلب، آز کل چھُ موبایلُک زمانہٕ چھُ آز کل، تہٕ اس لیے چھُ ہر أکِس چھُ پتہ کہِ موبایل کِتھ پٲٹھۍ چھُ یوٗز گژھان، میسیج کِتھ پٲٹھۍ چھِ کران۔ میجارٹی آف ٹایم چھُ اَسہِ وٕچھمُت کہِ یِم حٲجۍ چھِ، یِمن چھَنہٕ تَگان لوکیشن سوزٕنۍ کِہیٖنۍ۔ ییٚمہِ ساتہٕ تُہۍ سپوز کٲنٛسہِ تہِ ہوٹلَس منٛز واتان چھُو، سپوز گَرِ چھُ، کٔشیٖرِ چھُ، تُہۍ ییٚتہِ پٮ۪ٹھ تہِ آمٕتۍ چھُو، سرینگر چھا، بارہمولہ چھا، یُس تہِ تۄہہِ رِلیٹِو چھُو، تٔمِس چھُو تۄہہِ واٹس ایپ لوکیشن سوزٕنۍ۔ یہِ لوکیشن چھِ ہیٚچھِنۍ تۄہہِ۔ اگر تُہۍ گَرَس منٛز کٲنٛسہِ تہِ پرٛژھِو کہِ لوکیشن کِتھ پٲٹھۍ چھِ سوزان، یِم ہٮ۪کہٕ نہٕ تۄہہِ ایٖزِلی گایِڈ کٔرِتھ۔ واٹس ایپَس تَل چھُ آسان پٕلَسُک نِشان، تَمہِ پَتہٕ چھُ آسان لوکیشن سٮ۪نٛڈ کَرُن۔ اَتھ منٛز چھُ ٹِپ بَڑٕ اِمپاٹَنٛٹ کہِ تۄہہِ چھُنہٕ لایِو لوکیشن سوزٕنۍ کینٛہہ، تۄہہِ چھُو سوزٕنۍ کرنٹ لوکیشن۔ یہِ کرنٹ لوکیشن چھِ ہر وقتہٕ أتی روزان۔ اَمہِ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ اَمہِ سۭتۍ چھُ فٲیدٕ یہِ کہِ اگر تُہۍ مکہَس منٛز کُنہِ جایہِ تہِ گٔژھِو، and later on if you want to reach to your own hotel 2 minute کے لیے، تُہۍ گٔژھِو کٲنٛسہِ مارکیٹَس منٛز، تَمہِ پَتہٕ چھُنہٕ تۄہہِ تَتہِ پَنُن گرُپ وول کِہیٖنۍ، تۄہہِ چھُو ٹیکسی پٮ۪ٹھ پنٛنِس ہوٹلَس منٛز یُن۔ تہٕ ٹیکسی وول وَنیو تۄہہِ کہِ کہاں جانا ہے، تُہۍ زَن ؤنِو ہمیں عزیزیہ جانا ہے، بلڈنگ نمبر فلانی، تَتھ ژھانٛڈنَس منٛز چھُ ٹایم لَگان۔ اس لیے چھُ بیٹر یہِ کہِ تٔمِس چھُ وَنُن کہِ یہ ہماری لوکیشن ہے۔ ییٚمہِ ساتہٕ سُہ وٕچھِ لوکیشن، سُہ کَرِ لوکیشن ٹریک، تُہۍ وٲتِو پنٛنِس ہوٹلَس پٮ۪ٹھ۔ اچھا، تَمہِ پَتہٕ چھُ بیٛاکھ اَکھ چیٖز آسان کہِ ہو سکتا ہے کہِ کانٛہہ گرُپ چھُ، سُہ چھُ وَنان، نہ، اَسہِ ہسا چھُ ضروٗری عمرہ کَرُن۔ وٕچھ، یِم تہِ حٲج آمٕتۍ چھِ، ہر أکِس چھِنہٕ سیم اینرجی لیول آسان کِہیٖنۍ۔ کانٛہہ چھُ آسان زیادٕ تھوٚکمُت، کانٛہہ چھُ آسان واریاہ فریش۔ اس لیے چھِ اینرجی لیول چھِ ویری کران، ہو سکتا ہے گرُپَس منٛز۔ حالانکہ ییٚتہِ تۄہہِ، مطلب، یُس عزیزیہ تۄہہِ تھاونو اَتہِ، عزیزیہس منٛز چھِ تَمہِ ساتہٕ چھِ آلریڈی بسز چھِ آسان رن کران۔ ہر أکِس، یُس تہِ بس سٹینڈ چھُ اکھ آسان، آلموسٹ سپوز 10 بلڈنگس آسان، 10 بلڈنگ، تِمن آسہِ اکھ بس سٹینڈ۔ اس لیے چھُو تۄہہِ بۄنے ہوٹلہٕ وٲلِس وَنُن سٹارٹسٕے منٛز کہِ اَسہِ کُس چھُ بس سٹینڈ نمبر۔ اگر کانٛہہ گرُپ وول یژھان چھُ گژھُن جلدی عمرہ کرنہٕ خٲطرٕ، let him go. مگر بہتر چھُ، particularly for those people who are first timers، تۄہہِ چھُو فرسٹ ٹایم عمرہ کرُن، تُہۍ چھِو یژھان یہِ گژھِ اکھ زندگی ہٕنٛز اصل ایکسپیرینس روزٕنۍ۔ یہِ گژھِ نہٕ تھکاوٹہٕ کِس حالتس منٛز گژھٕنۍ کینٛہہ، یہِ گژھِ فریش حالتس منٛز گژھٕنۍ۔ سو that's why یُس تہِ فرسٹ عمرہ آسہِ، you should do بڑٕ آرام سان، اطمینان سان۔ تَمہِ پتہٕ چھُ یہِ تہِ دٮ۪ماغس منٛز تھاوُن کہِ نمازِ ہُنٛد ٹایمنگ کیٛاہ چھُ آسان۔ Let suppose تۄہہِ چھُو فجر وقتہٕ عمرہ کرُن، یُس مطاف ایریا چھُ، مطاف ایریا یہِ طواف کران چھِ، تَتہِ چھِ بِفور نماز، سپوز نماز زن چھِ 5:30 بجے، 4:30 بجے کرن تِم کلیئر کرنٕچ کوٗشِش کہِ زنان گژھن نیرٕنۍ الگ۔ گوٚو، ییٚمہِ ساتہٕ سپوز بٲژ زٕ گٔے عمرہ کرنہٕ خٲطرٕ، زنان کڑن الگ، سو گوٚو اَتہِ ڈِوِجن اکھ۔ گوٚو، that means کہِ یُس تہِ تُہُنٛد عمرُک پلان آسہِ، یہِ گژھِ نہٕ آسُن نٮ۪مازِ أنٛدۍ پٔکۍ کینٛہہ، یہِ گژھِ یوٗجولی آسُن نٮ۪مازِ دوٗر۔ اگر ٹایمنگ وَنو، ساروی کھۄتہٕ بیسٹ ٹایم کیٛاہ چھُ عمرہ کرنہٕ خٲطرٕ؟ ساروی کھۄتہٕ بیسٹ ٹایم عمرہ کرنہٕ خٲطرٕ چھُ 10 بجے پتہٕ پتہٕ، 10 بجے راتھ، کیٛازِ گرم تہِ چھُنہٕ کِہیٖنۍ۔ سو 10 o'clock چھُ بیسٹ ٹایم، 10 o'clock، 11 o'clock اصل ٹایم۔ بیٛاکھ اصل ٹایم چھُ یہِ کہِ آفٹر فجر، آفٹر فجر چھُ بہتریٖن ٹایم چھُ، تَمہِ ساتہٕ چھُ آسان، کیٛازِ فجرُک رش تہِ چھُ آسان کم گوٚمُت، سو اِنسان چھُ ہٮ۪کان ایٖزِلی عمرہ تہِ کٔرِتھ، تَمہِ پتہٕ چھُ مَس وَس تہِ چھُ کاسُن، تَمہِ پتہٕ چھُو تُہۍ واپس یِوان، تُہۍ چھِو پننِس ہوٹلس پٮ۪ٹھ ہٮ۪کان چھِو ریسٹ کٔرِتھ۔ اچھا، یُس تُہنٛز یہِ ایکامڈیشن چھِ، یُس عزیزیز ایکامڈیشن چھِ، it falls under حدوٗد حرم، یہِ چھُ حدوٗد حرمس منٛز یِوان۔ تہٕ یوٗتاہ ثواب حرمس منٛز نٮ۪ماز پرنُک چھُ، تیوٗت چھُ ہر جایہِ حدوٗد حرم یَتھ یَتھ جایہِ یَتھ یُس یہِ سٔرکٕل چھُ، یَتھ باؤنڈریٖز آلریڈی چھِ حرمٕکۍ، تَتھ چھُ سورُے ثواب چھُ۔ اس لیے اگر باجماعت نٮ۪ماز تُہۍ ہٮ۪کان چھِو پننہِ ہوٹلہٕ کِس مسجد منٛز پٔرِتھ یا نِیَر بایَس منٛز چھِ اکھ بٔڑ مسجد چھِ، عزیزیہ سایڈَس منٛز چھُ مسجد الراجحی چھِ، تِم تہِ چھِ، یا واریاہ مسجد چھِ، ییٚتہِ ییٚتہِ تُہۍ نٮ۪ماز یِیو، جماعت سان یِیو تۄہہِ نٮ۪ماز، تَتھ منٛز چھُو تۄہہِ ثواب برابر۔ لَچھُک ثواب چھُو تۄہہِ اَتھ منٛز یِوان۔ اس لیے چھُ پلان کَرُن کہِ اِنسان چھُ وَنان کہِ بہٕ گژھٕ پانٛژھ وقت حرم پاک واتُن۔ پریکٹِکلی چھُنہٕ یہِ پاسِبل کِہیٖنۍ۔ ہیٚکہِ پاسِبل گٔژھِتھ سٹارٹ کٮ۪ن دۄہَن منٛز، ییٚمہِ ساتہٕ سُہ اینرجی لیول پیٖک آسہِ۔ مگر وِتھ ٹایم کیٛاہ چھِ گژھان کٲم؟ وِتھ ٹایم چھُ اِنسان تھوڑا بہت تھکاوٹ چھِ سٹارٹ گژھان۔ میون اَکُے عرض چھُ یہِ کہِ دۄہ کِتھ پٲٹھۍ چھُ پلان کَرُن۔ That is my main target of آزٕچ یُس چھِ، دۄہ کِتھ پٲٹھۍ چھُ تۄہہِ پلان کَرُن۔ اگر مےٚ پرٛژھن کہِ سپوز یا کٲنٛسہِ، مےٚ چھُ کانٛہہ رِشتہٕ دار، تٔمِس چھُس مشورٕ دِوان کہِ ژٕ کر گژھکھ حرم۔ بہٕ چھُسو اکھ گوٚو عمرہ، عمرہُک ڈے گوٚو، بہٕ چھُسو تۄہہِ ریگولر ڈیز وَنان۔ ریگولر ڈیز منٛز چھُ بیسٹ آسان کہِ تہجد is the best time۔ تہجدس منٛز وۄتھُن، گرم چھُنہٕ کِہیٖنۍ، تہجدُک تہِ وقت چھُ۔ ییٚمہِ ساتہٕ تُہۍ ہوٹلہٕ منٛز یِیِو، تۄہہِ چھُ اَتھ منٛز زٕ بسہٕ چینج گژھان۔ حالانکہِ چھُنہٕ سُہ مُشکِل کِہیٖنۍ، یہِ چھُ وَننہٕ خٲطرٕ باسان، it's not difficult، یہِ چھُ بَڑٕ اَکھ آرگنایزڈ بس سٔروِسٕز چھُ۔ تَمہِ پَتہٕ چھُو تُہۍ بسہِ منٛز گژھان اینڈ تُہۍ چھُو تہجد وقتہٕ واتان حرم۔ تَتہِ چھُو تُہۍ تہجد تہِ ہٮ۪کان پٔرِتھ، قرآن شریٖف تہِ ہٮ۪کان پٔرِتھ۔ تَمہِ پَتہٕ چھُو تُہۍ فجر تہِ یِوان۔ میجارٹی نفر کیٛاہ چھِ کران، یِم چھِ فجر پتہٕ اِمیٖجیٹلی یِم چھِ نیران اَتہِ پٮ۪ٹھ۔ تَمہِ ساتہٕ چھُ پیٖک رش ٹایم آسان، کیٛازِ یہِ چھُ نٮ۪مازِ ہُنٛد ٹایم۔ تہٕ کوٗشِش چھِ کَرٕنۍ کہِ حرمَس چھُ بِہُن تقریٖباً اِشراقَس تام حظ۔ اِشراقُک ٹایم گوٚو، تَتہِ گوٚو تَمہِ پَتہٕ زٕ رَکٲژ پَرُن، اَکھ یِیو تۄہہِ اِشراقٕچ نٮ۪ماز تہِ یِیو، تَمہِ پَتہٕ نیٖرِو تُہۍ آرام سان، تُہۍ ہیٚکِو ہوٹل گٔژھِتھ۔ ییٚمہِ ساتہٕ تُہۍ ہوٹلَس پٮ۪ٹھ واپَس یِوان چھِو، اَتہِ چھِو تُہۍ برٛیک فاسٹ کَران، اَمہِ ساتہٕ چھِو تُہۍ شۄنٛگان۔ کیٛازِ جنرلی چھُ اَسہِ کٔشیٖرِ چھُ اَسہِ یہِ کہِ اگر 7 بجے یا 8 بجے کانٛہہ ووٚتھ تہٕ تَمہِ پَتہٕ ووٚتھ سُہ۔ ییٚتہِ چھُ تھوڑا بہت چینج کَرُن، پَنُن سسٹم چھُ تھوڑا بہت چینج کَرُن۔ یہِ لَگیو تۄہہِ برٛونٛہہ کُن بکار، ییٚمہِ ساتہٕ تُہۍ اِنشاء اللہ حجَس گٔژھِو۔ ییٚمہِ ساتہٕ تُہۍ ریسٹ کٔرِتھ، تُہۍ چھِو وۄتھان یا 11 بجے، 11:30 بجے، تَمہِ پَتہٕ چھُو تُہۍ کٲنٛسہِ تہِ لوکل مسجد منٛز، ہوٹلٕچ مسجد چھِ، اَتہِ چھُو تُہۍ ظہر نٮ۪ماز پَران۔ ظہر نٮ۪ماز پَتہٕ چھُو تُہۍ بَتہٕ کھٮ۪وان۔ تَمہِ پَتہٕ چھُو تُہۍ بیٚیہِ ریسٹ کَران۔ ییٚمہِ ساتہٕ تۄہہِ بیٚیہِ ریسٹ کوٚروٕ، تَمہِ پَتہٕ چھُ کلوز یِوان عصر ٹایم۔ تَمہِ پَتہٕ چھُ ڈِپٮ۪نٛڈ کَران، یا تہِ عصر برٛونٛہہ ہیٚکِو تُہۍ حرم کُن گٔژھِتھ، یا تہِ ہیٚکِو تُہۍ عصر لوکل مسجد منٛز پٔرِتھ، تَمہِ پَتہٕ ہیٚکِو تُہۍ حرم گٔژھِتھ۔ کیٛازِکہِ ییٚمہِ ساتہٕ تُہۍ حرم گٔژھِو، برٛونٛہہ کُن یی مغرب، تَمہِ پَتہٕ چھُنہٕ تۄہہِ واپَس ہوٹلَس پٮ۪ٹھ یُن کِہیٖنۍ، کیٛازِ پھیرٕ گژھِ اَکُے۔ تُہۍ چھِو گژھان، تُہۍ چھِو عصر ہٮ۪کان پٔرِتھ، تَمہِ پَتہٕ چھِو تُہۍ تٔتی بیٚہوان، تَمہِ پَتہٕ چھِو تُہۍ، کیٛازِ وۄنۍ چھُ سورُے ٹایم چھُ عصر، مغرب، عشاء چھُ، یِم چھِنہٕ زیادٕ دوٗر کینٛہہ۔ تہٕ اس لیے اگر تُہۍ یُس ٹایم تُہۍ بسن یِوان گژھان، سُہ چھُنہٕ کَرُن کِہیٖنۍ۔ تو عصرَس پٮ۪ٹھ اگر تُہۍ گٔژھِو یا اِمیٖجیٹلی عصر پَتہٕ، عصر ہیٚکِو تُہۍ پٔرِتھ، مغرب ہیٚکِو پٔرِتھ، عشاء پٔرِتھ۔ عشاء پَتہٕ چھُ اگین بہٕ چھُسو وَنان کہِ اَمہِ وقتہٕ تہِ چھُ رشُک ٹایم آسان کہِ اِمیٖجیٹلی نٮ۪مازِ پَتہٕ گژھِ نہٕ نیرُن کِہیٖنۍ۔ کم سے کم، کم سے کم اوٚڑ گھنٹہٕ گژھِ حرمَس منٛز بِہُن۔ تَمہِ پَتہٕ چھُو تُہۍ واپَس یِوان پنٛنِس ہوٹلَس منٛز۔ ییٚمہِ ساتہٕ تُہۍ اَتہِ چھُو تُہۍ بَتہٕ کھٮ۪وان تہٕ تَمہِ پَتہٕ چھُو تُہۍ آرام فرماوان۔ تَمہِ پَتہٕ چھُو تۄہہِ یِہوٚے روٹیٖن، یِہوٚے کہِ بیٚیہِ چھُو تۄہہِ وۄتھُن 3، 3:30 بجے چھُو تۄہہِ بیٚیہِ وۄتھُن۔ So this is the normal routine۔ ییٖتیٛاہ تہِ نفر یِم واریاہ کامنلی یور یِوان چھِ، میجارٹی ہُنٛد چھُ یِہوٚے آسان۔ وۄنۍ گوٚو، أڑۍ چھِ آسان تھوڑا بہت، تِمَن چھُ آسان زیادٕ پاور چھُ آسان، تِم چھِ ہٮ۪کان ظہرٕ پٮ۪ٹھَے بِہِتھ عشاہَس تام۔ مگر پرٛیکٹِکلی چھُنہٕ سُہ تیوٗتاہ پاسِبل کِہیٖنۍ، کیٛازِکہِ یہِ ما چھُ اَکہِ دۄہٕچ کَتھ، یہِ چھُ، it has to be consistent، یہِ چھُ ہر دۄہ چھُ یہِ معموٗل تھاوُن تۄہہِ۔ یہِ کَرٕ بہٕ اَتھ ایڈوایس کہِ this is the best way کہِ how to approach مکہ۔ کیٛازِکہِ اَتھ منٛز چھُ تۄہہِ اَکھ فٲیدٕ گژھان یہِ کہِ سُہ گوٚو دۄہلیُک یُس تاپھ چھُ، یہِ چھُو تُہۍ ایوایڈ کران اَمہِ سۭتۍ۔ اگر تۄہہِ سُہ ہیٚکِو تُہۍ ایوایڈ کٔرِتھ، یُس دۄہلِچ گرمی ہیٚکِو ایوایڈ کٔرِتھ، that is, اَمہِ سۭتۍ مِلیو تۄہہِ اَکھ بٮ۪نِفِٹ مِلیو۔ یُس مےٚ تۄہہِ دۄہُک شیڈیوٗل ووٚنمو، it is fine excepting for جمعہ۔ اگر تُہۍ جمعہ نماز حرمس منٛز پران چھِو، تیٚلہِ چھُنہٕ یہِ ایپلاے گژھان کینٛہہ، کیازِ کہِ حرم چھُ، مکہ is different, مدینہ کھۄتہٕ چھُ حرم ڈِفرنٹ۔ سپوز تُہۍ زن وٲتِو، ییٚتہِ چھُنہٕ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ ڈِفرنٹ ٹایمس پٮ۪ٹھ جمعہ نماز گژھان کہِ أکِس جایہِ چھِ 12:30 گژھان، أکِس چھِ 1 بجے یا 2 بجے۔ It's not like that. ییٚتہِ چھُ فِکس ٹایم۔ سپوز 12 بجے، 12:30 بجے یا 12:20 چھُ گژھان خطبہٕ سٹارٹ حظ۔ وۄنۍ زن آسہِ کٲنٛسہِ نفرس حرم نماز پرنہٕ خٲطرٕ گژھُن، یہِ ووٚنمو مےٚ گۄڈٕ تہِ کہِ اگر تُہۍ کٲنٛسہِ تہِ لوکل اصل کٲنٛسہِ تہِ مسجد منٛز نماز پٔرِو جمعہ، تتھ تہِ چھُ حرمُک ثواب یِوان۔ وۄنۍ اگر کانٛہہ نفر چھُ سپوز ضعیف چھُ، چھِنہٕ ہٮ۪کان زیادٕ پٔکِتھ کِہیٖنۍ، یورٕ چھُ گرم چھُ، یورٕ چھُ جمعہ چھُ، یورٕ چھُ رش چھُ، سو یہِ چھُ پننہِ جایہِ کیلکُلیٹ کرُن۔ بہٕ کرٕ رِکمنڈ یہِ کہِ اگر کانٛہہ ایلڈرلی چھُ، they should pray nearby mosque. وۄنۍ اگر کانٛہہ فٔسٹ، مطلب، یِم یژھان چھِ، چلو، ایٹ لیٖسٹ حرم چھِ آمٕتۍ، نماز گوٚژھ پرُن، تیٚلہِ چھُ حرم واتُن 9 بجے صُبحٲے، اگر جمعہ نماز پرٕنۍ چھِ حرمس منٛز، مکہس منٛز حظ، تیٚلہِ چھُ 9 بجے واتُن، کیازِ کہِ آلموسٹ 10 بجے پتہٕ چھِ حرمٕکۍ گیٹس یِم کلوز کران۔ تیٚلہِ ہیٚکِو تُہۍ حرمہٕ نماز پٔرِتھ، مگر یِیو تُہۍ جاے نیٚبرٕ کنہِ۔ وۄنۍ ییٚمہِ ساتہٕ نیٚبرٕ یِیو جاے، نیٚبرٕ چھُ تاپھ، so you will be exhausted تَتھ ٹایمَس منٛز۔ So better is to pray جمعہ نماز، اگر حرمَس منٛز ییٚمِس تہِ پَرُن آسٮ۪س، تٔمِس چھُ 9 بجے گژھُن۔ تَمہِ پَتہٕ چھُ تٔمِس وٕچھُن پَنٕنۍ اینرجی لیول، کانٛہہ چھُ ایلڈرلی آسان، تٔمِس چھُ باتھ روٗم گژھنُک آسان، واریاہ چیٖز چھِ آسان۔ یہِ چھُ پننہِ جایہِ، یہِ چھُ انڈیویجول لیولہِ پٮ۪ٹھ وٕچھُن آسان کہِ کُس نفر کِتھ پٲٹھۍ ہیٚکہِ یہِ ٹالریٹ کٔرِتھ۔ وۄنۍ ییٚمہِ دۄہ جمعہ آسہِ، جمعہ دۄہ چھُ تھوڑا بہت یہِ چینج۔ وۄنۍ اگر تُہۍ جمعہ صُبحٲے 9 بجے حرم گٔژھِو، تہٕ آٹومیٹکلی تُہۍ ہیٚکِو نہٕ کمپلیٹلی بِہِتھ عشاہس تام کِہیٖنۍ۔ تُہۍ چھِو جمعہ نماز پران، تَمہِ پتہٕ تُہۍ چھِو اوٚڑ گنٹہٕ رُکان، یوٚتام ٹریفک تھوڑا بہت کم گژھِ، تَمہِ پتہٕ you will proceed, you will come to hotel، یِیِو تُہۍ واپس، تَمہِ پتہٕ ہیٚکِو تُہۍ لوکل مسجد منٛز پٔرِتھ۔ یہِ چھُسو بہٕ جمعہٕچ کتھ ونان۔ ادر دین that چھُ واریاہ امپارٹنٹ چھُ یہِ کہِ سپوز تُہۍ چھِو مکہ، مکہس منٛز چھِنہٕ، مطلب، ڈسٹنسز چھِنہٕ زیادٕ دوٗر کِہیٖنۍ۔ مطلب، ییٚتہِ اگر کٔشیٖر آسہِ صورِ پٮ۪ٹھ ایئرپورٹ تام گژھُن یا بیٚیہِ کُنہِ جایہِ آسہِ گژھُن، واریاہ ٹایم چھُ لگان۔ ییٚتہِ چھُنہٕ زیادٕ ٹایم چھُنہٕ لگان کِہیٖنۍ۔ ٹریفک جیم چھِنہٕ اَسہِ وٕچھمٕتۍ ییٚتہِ۔ مکہس منٛز چھِنہٕ زیادٕ ٹریفک جیم گژھان۔ اِوٕن ییٚمہِ ساتہٕ حجُک ٹایم تہِ چھُ آسان، ایکسیپٹنگ فار حجِکۍ یِم 5 دۄہ چھِ، سُہ چھُ ایکسپیکٹڈ، ریسٹ چھُنہٕ ٹایم لگان کِہیٖنۍ۔ تَمہِ پتہٕ ییٖتیٛاہ تہِ دۄہ چھُو تۄہہِ مکہس منٛز، یِم چھِو تۄہہِ تھاوٕنۍ نمبر کٔرِتھ کہِ تۄہہِ چھُو ییٚمہِ دۄہ پٮ۪ٹھ ییٖژن دۄہن تام چھُو تُہۍ مکہ شریفس منٛز۔ تُہۍ کِتھ پٲٹھۍ کٔرِو پلان یہِ؟ اکھ ووٚنمو تۄہہِ مےٚ ڈیلی روٹیٖن کِتھ پٲٹھۍ ہیٚکِو تُہۍ تھٲیِتھ، نمبر 1۔ نمبر 2 چھُ یہِ کہِ آن این ایوریجس منٛز ٹیکسی، مطلب ٹیکسی، اگر أسۍ ٹیکسی کھسو، ٹیکسی چھِ 20 ریال یا 30 ریال ہٮ۪وان حرم تام، یا بیٚیہِ اگر کٲنٛسہِ لوکل زیارتس منٛز گژھُن آسہِ۔ ہو سکتا ہے تۄہہِ آسنو واریاہ ٹیکسی وٲلۍ یِنو، تِم دَپنو کہِ ہم آپ کو زیارت پہ لے جائیں گے۔ چلو ٹھیٖک چھُ، that's fine. مگر خاص طور پہ چھِ زٕ زیارتہٕ چھِ، دۄن جایَن چھُ ییٚتہِ یور گژھُن گژھِ اینڈ your مطلب تور چھُ وَسُن چھُ، ٹیکسی منٛز چھُ وَسُن، تَتہِ چھُ سپینڈ کَرُن کینٛہہ ٹایم۔ اَتھ منٛز چھُ اَکھ یِوان غارِ حرا۔ یِم یِم نفر یِمن غارِ حرا آسہِ کلایمب کَرُن، یِمن کھسُن آسہِ غارِ حراہَس پٮ۪ٹھ۔ واریاہ نفر چھِ شوقیٖن، واریاہ نفر چھِ یِم پَکان چھِ ٹھیٖک، پہاڑن چھِ کھسان۔ تہٕ بیسٹ ٹایم چھُ تِمن خٲطرٕ تہِ 3 بجے، 3 بجے راتلہِ چھُ تِمن گژھُن، اینڈ تِمن چھُ گژھُن، تِمن یی غارِ حراہَس پٮ۪ٹھ، تَتہِ غارس پٮ۪ٹھ یی تِمن فجر۔ تَمہِ پتہٕ ہٮ۪کن تِم راتلیُک ٹایم تہِ وٕچھِتھ، راتلیُک تہِ وٕچھِتھ سما اَمیُک تہٕ بیٚیہِ صُبحُک تہِ۔ اچھا، غارِ حرا کھسُن چھُنہٕ مینڈیٹری کینٛہہ، it is not part of sunnah چھُنہٕ کینٛہہ، وۄنۍ گوٚو اِنسان چھُ شوقہٕ سان گژھان۔ وۄنۍ یِم حضرات یِم غارِ حرا چھِنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ، بۄن چھُ غارِ حرا کِس، اَتہِ چھُ بۄن بَنٲیِتھ، تَتہِ چھُ بوٚڑ اَکھ ایریا چھُ یِمو ڈیولپ کوٚرمُت۔ برٛونٛہہ اوس نہٕ ڈیولپ کِہیٖنۍ، وٕنکیٚنَس چھُ واریاہ اَصٕل ایریا ڈیولپ کوٚرمُت۔ عشاء پَتہٕ ہیٚکہِ اِنسان اور گٔژھِتھ۔ اَتہِ چھِ یِمو زٕ میوٗزیَمٕز بَنٲومٕتۍ حظ۔ غارِ حراہَس پٮ۪ٹھ چھِ زٕ میوٗزیَمٕز بَنٲومٕتۍ بۄنہٕ، یُس اَکھ میوٗزیَم چھُ، تَتھ چھُ وَنان ریولیشن میوٗزیَم، یِتھ پٲٹھۍ وحی میوٗزیَم چھُ وَنان۔ بیٛاکھ میوٗزیَم چھُ، تَتھ چھِ وَنان قرآن میوٗزیَم۔ یُس وحی میوٗزیَم چھُ، تَتھ منٛز چھُ تۄہہِ سورُے لَگان پَتہ کہِ وحی کِتھ پٲٹھۍ چھُ آمُت۔ بَڑٕ اَصٕل ایجوکیشن چھِ مِلان اَمہِ سۭتۍ۔ بیٚیہِ یُس قرآن میوٗزیَم چھُ، سُہ چھُ بَڑٕ بہتریٖن۔ اینڈ تَتھ منٛز چھُ دُنیاہُک ساروی کھۄتہٕ بوٚڑ یُس قرآن شریٖف چھُ، بیٚیہِ یُس رحل چھُ، سُہ چھُ تَتہِ حظ ڈِسپلے یِمو کوٚرمُت۔ غارِ حرا یُس ایریا چھُ، تور اٮ۪نٹری چھِ free, it is not by payment. مگر اگر تۄہہِ میوٗزیم گژھُن چھُ، پٔر میوٗزیم چھِ تِم چارج کران، 30 ریال چھِ تِم چارج کران پٔر پٔرسن پٔر میوٗزیم۔ اس لیے اگر دۄن میوٗزیمن منٛز آسہِ گژھُن، أکِس حٲجِس چھُ 60 ریالز لگان۔ تہٕ مگر it is worth seeing۔ بہٕ چھُس رِکمنڈ کران، یُس تہِ مکہ شریف آو، تٔمِس گژھِ اور ضروٗری گژھُن حظ۔ یہِ گوٚو غارِ حرا۔ تَمہِ پتہٕ چھُ بیٛاکھ غارِ ثور۔ غارِ ثور گوٚو ییٚتہِ حضور صلی اللہ علیہ وسلمو ہجرت وقتہٕ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِم تَمہِ پتہٕ مدینہ شریف گٔے۔ تہٕ ریٖسٮ۪نٛٹلی چھُ یِمو ڈیولپ سُہ تہِ کوٚرمُت۔ غارِ ثور اگر اِنسان کٕلایم چھُ کران، it is very tiring۔ یِمو چھُ ڈیولپ کوٚرمُت نوٚو روڈ، سُہ چھُ روڈ، سٹیٖپ روڈ چھُ۔ واریاہ حضرات چھِ وَنان، نہ سا، أسۍ ہسا کھسو پیدل۔ مگر واریاہ ایلڈرلی نفر چھِ، تِم چھِ وَنان کہِ أسۍ ہسا، اَسہِ چھُ شوق چھُ، مگر أسۍ چھِنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ۔ وٕچھ، یِمو چھُ ریٖسٮ۪نٛٹلی حظ کوٚرمُت یہِ ڈیولپ، سُہ گوٚو یہِ کہِ یِمو چھِ بَجہِ جیٖپٕس تھایمَژٕ۔ سُہ چھُ أکِس پیسنجرس چھِ تِم کاسٹ کران تقریٖباً 38 ٹُو 40 ریال چھِ تِم چارج کران۔ تِم چھِ نِوان بالکل بیس پٮ۪ٹھ چھِ تِم نِوان، 85% ڈِسٹنس چھِ تِم ٹرٛیوٕل کران۔ تَمہِ پتہٕ چھُ تۄہہِ صرف 10% روزان، سُہ چھُ تۄہہِ ہیوٚر کھالان غارس تام۔ سو یہِ چھُ ریٖسٮ۪نٛٹ اکھ ڈیولپمٮ۪نٛٹ، یہِ گژھِ پننہِ جایہِ تھاوُن حظ نوٹ کٔرِتھ۔ بہٕ چھُسو وٕنکیٚنس کتھ کران آن your routine, یُس تۄہہِ مکہٕچ روٹیٖن چھُ۔ تَمہِ پتہٕ چھُ بیسٹ عبادت یُس نارملی مکہس منٛز چھُ، that is طواف۔ That is the best عبادت۔ تۄہہِ اگر عمرہ کوٚروٕ، تَمہِ پتہٕ ییٚمہِ ساتہٕ تہِ تۄہہِ موقعہٕ مِلیو، تَمہِ ساتہٕ چھُ طواف ہٮ۪کان کٔرِتھ۔ مگر طوافس چھُ اکھ چیٖز کہِ یِمن حضراتن صرف احرام آسہِ لگٲیِتھ، تِمنٕے چھُ ہٮ۪کان بۄنہٕ اٮ۪لاو کٔرِتھ مطافس منٛز۔ لیڈیٖز چھِ ہٮ۪کان کٔرِتھ، تہٕ وۄنۍ گوٚو مرد حضرات چھِ، تِم چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ تِمن خٲطرٕ چھُ طواف حظ فٔسٹ فلورس پٮ۪ٹھ ہٮ۪کان تِم کٔرِتھ۔ تہٕ یہِ چھِ جان اکھ ڈِسٹنس اکھ، اس لیے چھُ اتھ خٲطرٕ تہِ تیار روزُن، اگر تُہۍ یژھان طواف کرُن یِتھ پٲٹھۍ۔ وۄنۍ اگر کانٛہہ نفر چھُ، تٔمِس چھُ فادر چھُ یا مدر، سُہ چھُنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ۔ حرمس نیٚبرٕ کنہِ چھُ آسان، یا تہِ چھِ تِم چارج کران، ادروایز چھُ کُنہِ جایہِ چھُ آسان، سٹیشن چھُ آسان، ییٚتہِ فری ویٖل چیر ایکسیس چھُ۔ یُس تۄہہِ فری ویٖل چیر ایکسیس چھُ، تَتہِ ہیٚکِو تُہۍ تِمن فری ویٖل چیر مٔنگِتھ، تِم دِنو تۄہہِ فری ویٖل چیر، تُہۍ ہیٚکِو طواف ہیٚرِ کرنٲیِتھ، تَمہِ پتہٕ ہیٚکِو تُہۍ ویٖل چیر تِمن حظ واپس کٔرِتھ۔ تہٕ تَمہِ پتہٕ چھُ بیٛاکھ اکھ چیٖز مکہس منٛز کہِ واریاہ نفر چھِ تَمہِ پتہٕ یژھان کہِ أسۍ کرو بیٚیہِ عمرہ۔ ییٚمہِ ساتہٕ أسۍ گۄڈٕنیُک عمرہ کوٚر، اَسہِ کوٚر بیٚیہِ عمرہ۔ کامنلی یِم عمرہ چھِ، تِم چھِ کران، یا تہِ چھُ طائفُک اکھ دۄہ، تَمہِ پتہٕ چھُ طائفہٕ پٮ۪ٹھ ییٚمہِ ساتہٕ واپس یِوان، اور سیکنڈ چھُ جعرانہ چھُ، اور تھٲڈ چھُ مسجد عائشہ چھُ۔ مگر ایز اے پارٹ آف سُنہ چھُ یہِ کہِ تۄہہِ چھُو روٗل، سپوز تُہۍ چھِو عزیزیَس منٛز، تۄہہِ چھُو حدوٗد حرم نٮ۪بر نیرُن حظ۔ حدوٗد حرم چھُنہٕ نیسسرلی عائشہ کینٛہہ، چھُنہٕ نیسسرلی جعرانہ کینٛہہ، تۄہہِ چھُو کُنہِ جایہِ تہِ حدوٗد حرم نٮ۪بر۔ سپوز کانٛہہ نفر زن گوٚو عرفات، عرفات تہِ چھُ نِیَر باے، یُس عزیزیہ چھُ، عزیزیہ پٮ۪ٹھ عرفات چھِنہٕ زیادٕ ڈِسٹنس کینٛہہ۔ تُہۍ ہیٚکِو کٲنٛسہِ تہِ ٹیکسی وٲلِس ؤنِتھ کہِ اَسہِ نِسا ژٕ حدوٗد حرم نٮ۪بر۔ حدوٗد حرم نٮ۪بر چھِو تُہۍ گژھان، اَتہِ چھِو تُہۍ زٕ رکٲژ نٮ۪ماز پران، and on the way back چھِو تُہۍ ہٮ۪کان عمرہ کٔرِتھ۔ اگین بہٕ کَرٕ یہِ گُزٲرِش یہِ کہِ عمرہ گژھِ، ییٚمہِ ساتہٕ تِم باقی عمرہ آسَن تہِ کَران، بیسٹ چھِ زٕے ٹایمٕز آسان عمرہ کرنہٕ خٲطرٕ، to avoid rush, to avoid heat۔ یِم چھِ تۄہہِ زٕ مینڈیٹری چیٖز۔ اَکھ گوٚو شامَس 10 بجے حظ، بیٛاکھ گوٚو صُبحٲے فجر پتہٕ، مطلب 7 بجے، 8 بجے۔ تِم چھِ ٹایم آسان ییٚمہِ ساتہٕ نہٕ تاپھ تہِ چھُ آسان کِہیٖنۍ اینڈ کرٛاوُڈ تہِ چھُنہٕ زیادٕ آسان کینٛہہ۔ باقی گوٚو یُس حجُک چھُ، سُہ ہٮ۪کو أسۍ ڈِسکشن ییٚمہِ ساتہٕ أسۍ کرو question answer start, we can talk about some tips یِم حجٕکۍ چھِ۔ خاص طور پے بہٕ کرٕ اکھ چیٖز اتھ منٛز یہِ ہاے لایٹ یہِ کہِ یُس گۄڈٕنیُک دۄہ چھُ حجُک، سُہ چھُ 8th ذی الحجہ۔ تُہۍ ہیٚکِو پننِس کیلنڈرس پٮ۪ٹھ تہِ وٕچھِتھ، it is 25th of May۔ It is 25th of May، یہِ چھُ منڈے یِوان۔ تہٕ یہِ چھُ یوم الترویہ یتھ ونان چھِ، 8th of ذی الحجہ۔ نیکسٹ یُس چھُ، نیکسٹ is یوم العرفہ۔ وٕچھِو، کانٛہہ حٲج زن چھُ، سُہ چھُ ونان، مےٚ نسا چھِنہٕ ہٮ۪کتھ کِہیٖنۍ، نہ چھُ مےٚ ہٮ۪کتھ حرم گژھنہٕ خٲطرٕ، نہ چھُ مےٚ ہٮ۪کتھ عمرہ زیادٕ کرنہٕ خٲطرٕ، تہٕ بہٕ چھُس آمُت یور حج کرنہٕ خٲطرٕ۔ وۄنۍ تتھ مُقابلس منٛز بیٛاکھ نفر چھُ، سُہ چھُ ونان، نہ، مےٚ چھِنہٕ اکھ تہِ نٮ۪ماز ترٛاوٕنۍ کِہیٖنۍ۔ سورُے چھُ ڈِپٮ۪نٛڈ کران کہِ تُہۍ کوٗتاہ فِٹ چھِو during your Hajj time. That is very important. تۄہہِ چھُو پوٗرٕ کوٗشِش کَرٕنۍ، تُہٕنٛز فِٹنٮ۪س گژھِ آسٕنۍ پیٖک ییٚمہِ ساتہٕ تُہۍ حج خٲطرٕ گٔژھِو۔ اچھا، اگر 25th أسۍ وٕچھو، 25th of May، یہِ چھُ یِوان حظ، ییٚمہِ ساتہٕ تۄہہِ حج خٲطرٕ گژھُن چھُ۔ سو ییٚتہِ کیٛاہ چھِ کٲم گژھان، ییٖتیٛاہ تہِ عزیٖزیہٕچ ٹرٛانسپوٹیشَن چھِ، ییٖتیٛاہ تہِ عزیٖزیہٕچ ٹرٛانسپوٹیشَن چھُ، یِم چھِ تقریٖباً 5 ذی الحجہ پتہٕ اور 1st ذی الحجہ پتہٕ چھِ یِم ٹرٛانسپوٹیشَن بنٛد کران۔ سو یِم چھِ بسز بنٛد کران۔ ییٖتیٛاہ تہِ پرٛایویٹ، ییٖتیٛاہ تہِ گورمٮ۪نٛٹَس منٛز حج کرن وٲلۍ یِوان چھِ، یِم چھِ وَنان، "اَسہِ گٔے بسے بنٛد۔" بٹ بیسِکلی چھُ حرمس منٛز چھُ تَمہِ ساتہٕ واریاہ کرٛاوُڈ آسان۔ تُہۍ حضرات چھِو یِوان فار أکِس رٮ۪تَس خٲطرٕ، مگر واریاہ واریاہ نفر چھِ، تِم چھِ یِوان 10 دۄہَن ہُنٛد حج پیکیج خٲطرٕ۔ گوٚو، اس لیے چھِ تِم چھِ آسان، تَمہِ ساتہٕ چھُ آسان واریاہ پیٖک رش چھُ آسان۔ پٔرسنلی ایز اے ڈاکٹر ہٮ۪کہٕ بہٕ یہِ تۄہہِ ایڈوایس کٔرِتھ، یُس تۄہہِ حج اگر 25th چھُ یِوان، 8th of ذی الحجہ چھُ یِوان، 25th of May, so almost 21st of May پٮ۪ٹھ، 21st of May پٮ۪ٹھ گژھِ کوٗشِش کَرٕنۍ سُہ اٮ۪نرجی پَنٕنۍ تھاوٕنۍ مینٹین کٔرِتھ۔ اَمہِ ساتہٕ چھُنہٕ اَسہِ اورٕ یور زیادٕ اورٕ یور گژھُن کینٛہہ۔ وۄنۍ اگر تُہۍ وٕچھِو، تُہۍ وٕچھِو سراونڈِنٛگَس منٛز پننی، تُہۍ بیٚکِس بِلڈِنٛگَس منٛز یِم عزیٖزیَس منٛز آسَن تۄہہِ، تِم آسَن، یِم حٲج آسَن، تِم آسَن فرام اُتر پردیش، کینٛہہ آسَن بامبے پٮ۪ٹھ، کینٛہہ آسَن بِہار پٮ۪ٹھ۔ تِم چھِ آسان پھیران نیٚبرٕ کِنۍ۔ تِمَن چھِ اٮ۪نرجی لیول ڈِفرنٛٹ آسان۔ یِتھ پٲٹھۍ تِمَن چھِنہٕ سردی گژھان برداش کِہیٖنۍ، اَسہِ چھِنہٕ گژھان گرمی برداش کِہیٖنۍ۔ اس لیے تُہۍ کٔرۍزیو، تۄہہِ چھُنہٕ تِمَن کُن وٕچھُن کینٛہہ، یِم چھِ نیٚبرٕ ہٮ۪کان پٔکِتھ ٹھیٖک پٲٹھۍ۔ کٲشُر چھُنہٕ ہٮ۪کان تیوٗت زیادٕ گرم برداش کٔرِتھ کِہیٖنۍ۔ So I will definitely stress اَتھ منٛز یہِ کہِ حجٕکۍ یِم 4-5 دۄہ برٛونٛہہ چھِ، تَتھ منٛز چھُ کوٗشِش کَرٕنۍ کہِ زیادٕ تر پنٛنِسٕے ہوٹلَس منٛز روزُن، سراونڈِنٛگ مسجد آسہِ یا ہوٹلٕچ مسجد آسہِ، تٔتی نٮ۪ماز پَرٕنۍ۔ اَمہِ وقتہٕ چھُو تۄہہِ حرم ایوایڈ کَرُن۔ حرم ہیٚکِو تُہۍ گٔژھِتھ ییٚمہِ ساتہٕ اِنشاء اللہ حج وج مۄکلہِ، تَمہِ ساتہٕ ہیٚکِو تُہۍ حرم گٔژھِتھ، مگر کم سے کم یُس حج چھُ، حجٕکۍ یِم گۄڈٕ یِم 5 دۄہ چھِ حج سٹارٹ گژھنہٕ کھۄتہٕ برٛونٛہہ، اَمہِ وقتہٕ گژھِ یہِ ایوایڈ کَرُن۔ اچھا، میجارٹی چھُ یہِ آمُت وٕچھنہٕ کہِ ہر اکھ حٲج چھُ ییٚتہِ بٮ۪مار گژھان، ہر أکِس حٲجِس چھُ کینٛہہ ریسپِریٹری اِنفیکشن چھُ تٔمِس یوٗجولی گژھان۔ It is very common، ہر أکِس نفرس چھُ گژھان۔ تہٕ جنرلی چھُنہٕ یِمن آسان اینٹی بایوٹِک دیُن کینٛہہ۔ ویسے تہِ، کانٛہہ اگر یژھِ اینٹی بایوٹِک تھاوُن پانس سۭتۍ، یہِ گژھِ سۭتۍ اَنُن۔ اَتھ منٛز چھُ سپوز ایزِتھرومایسِن چھُ یِوان، آگمٮ۪نٹِن چھُ یِوان، یِم یِم دوا، پیراسٹمال چھِ۔ اینٹی بایوٹِک ہیٚکِو نہٕ تُہۍ ییٚتِچ فارمیسی دِتھ کینٛہہ، یہِ گژھِ یاد تھاوُن حظ۔ ہو سکتا ہے تَمہِ پَتہٕ یُس ڈِسپٮ۪نسری ما دِنو تۄہہِ، بٹ نارملی ییٚتِچ فارمیسی، ییٚتِچ گورمٮ۪نٛٹ کَرِ نہٕ تۄہہِ ایلاو اینٹی بایوٹِک دِنَس کینٛہہ وِدآوُٹ پرٛٮ۪سکرٛپشَن۔ اس لیے یہِ کینٛہہ تہِ دوا یُس تۄہہِ باسان چھُو ہینڈی دوا چھُ، یہِ گژھِ پانَس حظ سۭتۍ اَنُن۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ جنرلی گژھان کٲم، اَسہِ ییٚمہِ ساتہٕ تھوڑا بہت تھکاوٹ چھِ، ژاس واس چھِ گژھان، أسۍ چھِ دوران ڈِسپٮ۪نسری کُن۔ اَمہِ سۭتۍ چھِ یِم ڈِسپٮ۪نسری تہِ چھِ اوٚوَر کرٛاوڈِڈ گژھان۔ اَمہِ وقتہٕ گژھِ کوٗشِش کَرٕنۍ، self care is very important۔ Suppose paracetamol چھُ پٮ۪وان دۄہَس منٛز ترٛیٚیہِ لَٹہِ کھیوٚن یا ہَٹہِ خٲطرٕ چھُ کانٛہہ چیٖز، سِمپٹومیٹِک ٹرٛیٖٹمٮ۪نٛٹ چھُ کھیوٚن۔ وۄنۍ اگر زیادٕ باسیٛو کہِ نہ، زیادٕ چھُ، مطلب، زیادٕ چھِ حالت خراب یا شانٛس چھُ باسان، تَتھ صوٗرتَس منٛز گژھِ ہاسپِٹلَس گژھُن۔ ییٖتیٛاہ تہِ حٲج چھِ، یِمَن کانٛہہ پرٛسیٖڈِنٛگ، یِمَن کانٛہہ کرٛانِک میڈِکَل اِلنٮ۪س چھِ، یِمَن گژھِ پَنُن پرٛسکرٛپشَن سۭتۍ اَنُن حظ۔ پَنُن پَنُن پرٛسکرٛپشَن گژھِ سۭتۍ اَنُن۔ تُہۍ کیٛاہ دوا چھِو کھٮ۪وان؟ کانٛہہ چھُ ڈایبِٹِک، کانٛہہ چھُ ہایپَرٹٮ۪نسِو، کٲنٛسہِ چھُ مایگرین، کٲنٛسہِ چھُ بیٚیہِ کانٛہہ پرٛابلِم چھُ، یہِ گژھِ تھاوُن جِناب لِسٹ لیکھِتھ۔ بیٚیہِ گژھِ پرٛسکرٛپشَن آسُن سۭتۍ کہِ مےٚ چھِ یِم یِم دوا سۭتۍ۔ اچھا، کانٛہہ تہِ نِندرِ دوا چھُنہٕ نارملی ییٚتہِ الاوُڈ کِہیٖنۍ۔ نہ چھُ ییٚتہِ کٲنٛسہِ بازرَس منٛز ہیٚکِو نہٕ تۄہہِ اکھ یا أڑ ٹیبلِٹ آف ایلپرٛزولم بَنہِ نہٕ تۄہہِ کِہیٖنۍ، اینٛگزِٹ بَنہِ نہٕ ییٚتہِ کِہیٖنۍ۔ یہِ چھُ کنٹرولڈ میڈِکیشن، یہِ بَنہِ نہٕ کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ حٲج چھُ، سُہ چھُ کھٮ۪وان یہِ، تٔمِس وٲتۍ 10 ؤری، تٔمِس چھِنہٕ اَمہِ وَرٲے نِندرٕے یِوان، تٔمِس چھُ یہِ پرٛسکرٛپشن سۭتۍ اَنُن حظ اَتہِ پٮ۪ٹھ۔ ییٚتہِ بَنیو نہٕ تۄہہِ ییٚتہِ کِہیٖنۍ۔ مےٚ چھُ کُنہِ کُنہِ ساتہٕ واریاہ حٲج کُنہِ ساتہٕ فون کران، اَسہِ حظ گژھِ یہِ ٹیبلِٹ، سُہ ٹیبلِٹ چھُنہٕ الاو کِہیٖنۍ، it's not allowed۔ سُہ ہٮ۪کو نہٕ، کٕہٕنۍ ڈاکٹر ہیٚکہِ نہٕ مکُک کانٛہہ تہِ ڈاکٹر ہیٚکہِ نہٕ تۄہہِ اَتھ پٮ۪ٹھ ہیٚلپ کٔرِتھ کِہیٖنۍ۔ یہِ گوٚو اکھ چیٖز۔ تہٕ تَمہِ پَتہٕ چھُ مےٚ تھوڑا بہت کَرٕ بہٕ کَتھ، تَمہِ پَتہٕ کَرو أسۍ ڈِسکشن چالوٗ۔ اچھا، وۄنۍ اکھ چیٖز چھُ مےٚ حجُک ضروٗری وَنُن۔ اکھ گوٚو فِٹنٮ۪س، فِٹنٮ۪س چھُ اِمپاٹنٹ۔ بِفور حج چھُ تۄہہِ روزُن زیادٕ فِٹ۔ اَمہِ وقتہٕ چھُ تۄہہِ ایٚوایِڈ کَرُن اَتھ منٛز حرم گژھُن، کیٛازِ تۄہہِ چھُو عرفات گژھُن۔ اگر 8th of ذی الحجہ، یُس 25 مے چھُ یِوان، ییٚمہِ دۄہ تۄہہِ اِنشاء اللہ گژھُن چھُ مِنا حظ۔ کُنہِ کُنہِ ساتہٕ چھِ حاجَن نِوان 7مہِ شامَس۔ گوٚو، اَتھ چھُ مٮ۪نٹلی روزُن تیار۔ بیٚیہِ چھُ وٕنکیٚنَس چھُو تُہۍ کٔشیٖرِ، وٕنکیٚنسٕے چھُو تۄہہِ پننہِ جایہِ تھاوُن دٮ۪ماغَس منٛز کہِ تۄہہِ زَن آسیو بوٚڑ سوٗٹ کیس یُس تُہۍ سۭتۍ أنِو یور۔ تۄہہِ چھُو اَتھ سوٗٹ کیسَس لۄکُٹ کینٛہہ سوٗٹ کیس گژھِ تھاوُن، کیٛازِ یہِ چھُو تۄہہِ 5 یا 6 دۄہَن ہٕنٛز ضروٗرت۔ اَمہِ وقتہٕ کیٛاہ کیٛاہ چیٖز نِیِو تُہۍ سۭتۍ حظ۔ تَمہِ پَتہٕ چھُ ڈے آف عرفہ۔ ڈے آف عرفہ کِس بارَس منٛز وَنہٕ بہٕ اَکُے چیٖز یہِ کہِ ییٚمہِ ساتہٕ تُہۍ عرفات واتان چھُو، اَمہِ وقتہٕ چھُو تۄہہِ اَمہِ وقتہٕ ریسٹ کَرُن۔ کیٛازِ یُس قیام چھُ آسان، یُس عرفاتُک وقوٗف چھُ آسان، وقوٗف العرفات چھُ یوٗجولی گژھان سٹارٹ یِہوٚے ظہر پَتہٕ چھُ گژھان سٹارٹ۔ نٮ۪ماز چھُو تُہۍ پَران قصر کٔرِتھ، تَمہِ پَتہٕ جمع کٔرِتھ، تَمہِ پَتہٕ گژھِ پننہِ جایہِ تھاوُن یُس تہِ دُعا کَرنُک لِسٹ آسان چھُ، یہِ گژھِ پننہِ جایہِ تیار تھاوُن۔ یہِ چھُنہٕ کینٛہہ کہِ ہر اکھ چھُ نفر وَنان، دَپان چھُ، لِسٹ کیٛاہ تھاوٕ بہٕ؟ ییٚتہِ چھِ لۄکُٹ ٲسۍتَن، بوٚڑ ٲسۍتَن، تِم دُعا چھِنہٕ یاد پٮ۪وان کینٛہہ، تہٕ ییٚمہِ ساتہٕ لِسٹ آسہِ، گَرِ تہِ گژھِ پرٛیکٹِس کَرٕنۍ، تَمہِ پَتہٕ اِنشاء اللہ ییٚمہِ ساتہٕ تُہۍ عرفاتَس منٛز وٲتِو، اَمہِ ساتہٕ تہِ ہیٚکِو تُہۍ یہِ کٔرِتھ۔ تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ تُہۍ مُزدلفہ کُن چھُو گژھان، تۄہہِ چھُو مغرب تہٕ عشاء چھُو تُہۍ مُزدلفہ پَران۔ تہٕ نیکسٹ ڈے یُس چھُ، یہِ چھُو تۄہہِ اَکھ چیٖز انڈرسٹینڈ کَرُن۔ ییٚمہِ دۄہ عرفات آسہِ، عرفاتَس منٛز چھُ وَنان کہِ ییٚمہِ ساتہٕ تُہۍ عرفاتَس منٛز مارنِنٛگَس منٛز چھُو، that is the time ییٚمہِ ساتہٕ تُہۍ ریسٹ کٔرِو۔ کیٛازِ now I am speaking as a doctor کہِ اَسہِ کر چھِ زیادٕ پرابلمز گژھان وِتھ پیشنٹس۔ یہِ چھُ فزِکلی چھُ آسان تھوڑا بہت یہِ ایگزاسٹنگ۔ اَتھ خٲطرٕ چھُ یہِ کہِ اَکھ چھُ لِکوِڈ، لِکوِڈ چھُو تۄہہِ زیادٕ اَتھ منٛز چیوٚن۔ ییٚتہِ چھُ وایٹمِن سی ٹیبلِٹ چھِ یِوان، کٔشیٖرِ تہِ چھِ بَنان، ییٚتہِ تہِ چھِ بَنان، تِم تہِ گژھن تھاوٕنۍ۔ ترٛیشہِ منٛز ترٛوو، یہِ گوٚو چیوٚن، اَمہِ سۭتۍ گٔے اینرجی یی اَمہِ سۭتۍ بہتر۔ تہٕ یُس عرفاتُک دۄہ چھُ، عرفاتُک ووٚنمو، یُس قیام یی، یُس وقوٗف العرفات یی، سُہ یی ظہر کے بعد، مطلب 12 بجے کے بعد دِنہٕ۔ تَمہِ پَتہٕ چھُو تُہۍ اَمہِ وقتہٕ ہُشار، چھُو تُہۍ مُزدلفہ تہِ۔ مُزدلفہس منٛز ییٚمہِ ساتہٕ تُہۍ، بہٕ وَنو تۄہہِ، تُہۍ چھُو عرفاتَس منٛز، تَمہِ پَتہٕ چھُو تۄہہِ مُزدلفہ گژھُن، مگر یہِ چھُنہٕ مُزدلفہ گژھُن وَننُے یوت کِہیٖنۍ، کیٛازِ یہِ چھُ پرٛیکٹِکلی گژھُن، یہِ چھُ بَسہِ منٛز گژھُن۔ سو بیسٹ چھُ بَسٕے، بیسٹ is کہِ بَسٕے چھُ یوٗز کَرُن، مگر یہِ چھُنہٕ فوراً واتان کِہیٖنۍ، کیٛازِکہِ کرٛاوُڈ چھُ واریاہ زیادٕ آسان۔ اس لیے یوٗتاہ تہِ ٹایم، ییٚمہِ ساتہٕ تۄہہِ ٹایم مِلیو، ییٚمہِ ساتہٕ وقوٗف عرفات ختم گژھِ، ییٚمہِ ساتہٕ سَن سیٹ گژھِ، سَن سیٹ پَتہٕ چھُو تۄہہِ، اگر تۄہہِ وَنو کہِ وٕنہِ نہ سا چھَنہٕ بَس اَسہِ تیار کینٛہہ، کینٛہہ چھُنہٕ پرٛابلِم، تُہۍ چھِو پننہِ جایہِ بِہِتھ۔ ہو سکتا ہے راتھ نیرِ بَس تۄہہِ مُزدلفہ خٲطرٕ، کینٛہہ چھُنہٕ پرٛابلِم۔ تُہۍ اگر بَسہِ منٛز تہِ چھِو، اگر تۄہہِ کُنہِ ساتہٕ چھُو باسان بَسہِ منٛز تہِ تھوڑا بہت أچھ کٔرِو بنٛد، تھوڑا ریسٹ کٔرِو، that is also good۔ کیٛازِ مُزدلفہس منٛز چھِ کامہِ کرنہِ، تَتہِ چھُ ذِکِر تہِ کرُن، تَتہِ چھُ تۄہہِ کَنہِ تہِ چھُو تۄہہِ جمع کرنہِ، تہٕ تَمہِ پَتہٕ چھُو تۄہہِ رمی خٲطرٕ گژھُن، ییٚمہِ دۄہ تۄہہِ بوٚڑ شیطان مارُن چھُ۔ تہٕ اَمہِ وقتہٕ چھِ أسۍ اکھ غلطی کران، یَتھ منٛز میجارٹی آف کیجوَلٹیٖز اَسہِ چھِ گژھان، یِم ہاسپِٹلَس منٛز أسۍ چھِ رِسیٖو کران۔ تیٚلہِ ٲسۍ وَنان جمراتَس منٛز چھُ واریاہ زیادٕ رَش آسان، تہٕ اَمہِ وقتہٕ چھُ بَڑٕ مُشکِل آسان، مگر سُہ چھُ ساروی کھۄتہٕ زیادٕ ایٖزی۔ یُس ایٚرینجمٮ۪نٛٹ کٔرِتھ چھُ، it's very easy، یہِ چھُنہٕ ڈِفِکَلٹ چھُنہٕ یہِ کِہیٖنۍ۔ مگر نارملی چھُ آسان اَمہِ وقتہٕ ییٚمہِ ساتہٕ تۄہہِ جمرات کوٚر، تَمہِ پَتہٕ چھُ واریاہ گژھان تَمہِ پَتہٕ طواف کرنہٕ خٲطرٕ۔ As a part of sunnah it is right، مگر اَمہِ وقتہٕ طواف کرُن چھُ واریاہ ڈِفِکَلٹ، واریاہ ڈِفِکَلٹ چھُ اَمہِ وقتہٕ، کیٛازِکہِ تُہۍ چھُو آلریڈی کالہٕ آسان عرفاتَس منٛز، تۄہہِ چھُو سورُے ڈے آسان تَتہِ سپٮ۪نٛڈ کوٚرمُت، تُہۍ چھُو مُزدلفہ آسان آمٕتۍ، مُزدلفہ پَتہٕ چھُو تُہۍ راتھ تہِ چھِ آسان یِتھَے پٲٹھۍ، تَمہِ پَتہٕ چھُو تُہۍ فجر تہِ چھُو تُہۍ مُزدلفہ پَران، تَمہِ پَتہٕ چھُو تُہۍ پَکان and you are going to اور تُہۍ چھُو جمرات گژھان فار، مطلب، کنکریوں کے لیے۔ اَمہِ پَتہٕ اگر تُہۍ طواف کرنہِ گژھان چھُو، اَمہِ وقتہٕ چھِ أسۍ ہاسپِٹلَس منٛز میجارٹی کیجوَلٹیٖز رِسیٖو کران۔ That is the peak time ییٚمہِ ساتہٕ اَسہِ ہیٖٹ سٹروکٕکۍ پیشَنٹ چھِ یِوان۔ بِلیٖو می، بہٕ ہٮ۪کو تۄہہِ ؤنِتھ یہِ کہِ یُس أسۍ نارمل ٹیمپریچر أسۍ وٕچھان چھِ، أسۍ گرن منٛز یِم تھرمومیٖٹر چھِ، تِمن منٛز چھُ اَسہِ آسان ٹیمپریچر تَتھ منٛز چھُ أمِس چھُ بَچَس چھُ ٹیمپریچر 104، مطلب 103 چھُ یا 100 چھُ، 102 چھُ، یوٗتاہ تہِ چھِ تَتھ میجرمنٹس آسان۔ اَسہِ چھِ وٕچھمٕتۍ حٲج یِمن ٹیمپریچر، تَتھ چھِ أسۍ کور ٹیمپریچر وَنان، تِمن چھُ کور ٹیمپریچر ریٖچ گژھان 109 ڈگری۔ 109 ڈگری چھُ ٹیمپریچر ریٖچ گژھان۔ یہِ کیازِ چھُ ریٖچ گژھان؟ کیازِ یِمو چھِ آسان آلریڈی ایگزاسٹ گٔمٕتۍ۔ تَمہِ پتہٕ چھُ یورٕ یِم گژھان طواف کرنہٕ خٲطرٕ۔ سو میٲنۍ ریکمنڈیشن چھِ اتھ منٛز یہِ، میٲنۍ کیٛاہ، لاٹ آف علماء تہِ چھِ، تِمو تہِ چھُ اتھ منٛز یہِ ووٚنمُت کہِ ییٚمہِ دۄہ تُہۍ جمرات کٔرِو، ییٚمہِ دۄہ تُہۍ شیطانس کنکریاں لگٲیِو، أکسٕے شیطانس، تَمہِ پتہٕ چھُ تۄہہِ پنُن یُس معلم آسہِ، سُہ ونیو تۄہہِ کہِ تۄہہِ قۄربٲنی ہسا گٔے۔ ییٚمہِ ساتہٕ تۄہہِ ووٚننو تۄہہِ قۄربٲنی چھِ گٔمٕژ، تَمہِ پتہٕ چھُو تُہۍ احرام نِش آزاد گژھان۔ تۄہہِ چھُو واپس پننِس ٹینٹس پٮ۪ٹھ یُن۔ اچھا، سٹارٹسٕے منٛز ووٚن مےٚ، ییٚمہِ ساتہٕ تُہۍ عمرہ خٲطرٕ یِیِو، تَمہِ ساتہٕ چھِو تُہۍ لوکیشن کران شیئر، یَتھ یَتھ جایہِ پٮ۪ٹھ تُہۍ گٔژھِو۔ تُہۍ چھِو مِنا گژھان، عرفات گژھان، تۄہہِ چھُو ہر جایہِ پنٕنۍ لوکیشن پننِس رشتہٕ دارس سینڈ کرٕنۍ، یہِ چھِ میٲنۍ لوکیشن۔ یہِ لوکیشن کریو تۄہہِ ٹریک، یہِ ہیٚکِو تُہۍ، ییٚمہِ ساتہٕ تُہۍ شیطانس کٔرِو، تَمہِ پتہٕ چھُو تُہۍ واپس مِنا یُن۔ تُہۍ گٔژھِو واپس مِنا۔ کُنہِ ساتہٕ چھُ آسان، تۄہہِ چھُو پتہ کہِ یہِ میون ٹینٹ کَتھ جایہِ چھُ، نہ چھُ روزان یاد۔ اگر تۄہہِ لوکیشن آسہِ ووٚنمُت، ییٚتہِ چھِ وَتہِ وَتہِ واریاہ ہیلپرس تۄہہِ مِلان۔ تِم چھِ ہیلپرس آسان، کیرلٕکۍ ہیلپر چھِ آسان، نارتھ انڈیہٕکۍ چھِ آسان، پٲکِستانٕکۍ ہیلپر چھِ آسان، آل اوور چھُ آسان۔ تِمن چھُ وَنُن کہِ اَسہِ چھُ یہِ سٲنۍ لوکیشن۔ تِم ہٮ۪کنو تۄہہِ برابر ٹریک کٔرِتھ، تِم ہٮ۪کنو تۄہہِ برابر پننِس ٹینٹس منٛز واتنٲیِتھ۔ ییٚمہِ ساتہٕ تُہۍ پننِس ٹینٹس پٮ۪ٹھ واتان چھِو، اَمہِ وقتہٕ چھُ جٲیز چھُ، تُہۍ چھِو تھٔکمٕتۍ۔ اَمہِ وقتہٕ چھُ جناب سرٛان کَرُن، اَمہِ وقتہٕ چھُو تۄہہِ جناب نٔے پَلو لگاوٕنۍ، اَمہِ وقتہٕ چھُو تُہۍ احرام نِش آزاد گژھان۔ تُہۍ سوٗنٛچِو، 50 ٹُو 60، 50 ٹُو 60% اور 70% چھُو تۄہہِ تھکاوٹ أتی گژھان دوٗر حظ۔ یہِ چھِ میٲنۍ ریکمنڈیشن، ہاے ریکمنڈیشن، رِکویسٹ میٲنۍ کہِ یُس 10th of ذی الحجہ آسہِ، اَمہِ وقتہٕ گژھِ نہٕ حرم گژھُن طواف کرنہٕ خٲطرٕ کینٛہہ۔ پریفریبلی گژھِ، بہٕ وَنو تۄہہِ کِتھ پٲٹھۍ چھُ، کر گژھِ گژھُن طواف کرنہٕ خٲطرٕ۔ اَمہِ وقتہٕ چھُو تُہۍ مِناہَس منٛز، نیکسٹ ڈے چھُ 11 یِوان، نیکسٹ ڈے چھُ 11 یِوان، اَمہِ دۄہ تہِ چھُو تۄہہِ رمی کَرٕنۍ، اَمہِ دۄہ چھُو تۄہہِ ترٛیٚشوٕنۍ رمی کَرٕنۍ، اینڈ اَمہِ دۄہ چھُ رمی کَرٕنۍ ظہر پتہٕ۔ ییٚمہِ ساتہٕ تُہۍ رمی کرنہِ گٔژھِو، اَمہِ ساتہٕ گژھِ رمی گژھٕنۍ، تۄہہِ گژھِو گژھُن اور عصر وقتہٕ۔ تُہۍ گٔژھِو عصر وقتہٕ، تُہۍ کٔرِو رمی، رمی پتَے چھُو تۄہہِ سٹریٹ پکُن، تُہۍ ہیٚکِو واک کٔرِتھ، تُہۍ ہیٚکِو جناب طواف ہیٚکِو تُہۍ کٔرِتھ، تَمہِ پتہٕ ہیٚکِو تُہۍ تَتہِ پٮ۪ٹھ واپس یِتھ، واپس پنُن جاے مِنا۔ سو میٲنۍ ریکمنڈیشن چھِ خاص طور پہ حجس منٛز کہِ پیٖک کرٛاوُڈ کِتھ پٲٹھۍ چھِ أسۍ ایوایڈ کران اینڈ پیٖک گرمی کر چھِ أسۍ ایوایڈ کران۔ Just 5 minutes for Madina Sharif. For Madina اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ انشاء اللہ مدینہ شریف گٔژھِو تُہۍ، مدینہس منٛز چھُ یہِ اکھ چیٖز، تَتہِ چھُ اکھ چیٖز، تَتہِ چھِنہٕ زیادٕ محنت کینٛہہ۔ سو نہ چھُ تَتہِ عمرہ، نہ چھُ تَتہِ حج، تَتہِ چھُ بیسِکلی تۄہہِ چھُ آرام سان پننِس ہوٹل پٮ۪ٹھ گژھُن، آرام سان چھُ تۄہہِ نٮ۪ماز پَرٕنۍ۔ یِم تِم زیارتہٕ چھِ، تَتہِ چھِ تِم زیارتہٕ وٕچھِنۍ، تَتہِ چھِ سلام پیش کَرٕنۍ۔ یُس روضٕچ بُکِنٛگ چھِ، سُہ چھُ تۄہہِ کم سے کم اوٚڑ گنٹہٕ برٛونٛہہ چھُ تۄہہِ واتُن حظ۔ اگر تۄہہِ ریاض الجنہ یَتھ روضہ وَنان چھِ، اگر تۄہہِ تَتہِ زیارت کَرٕنۍ چھِ، اوٚڑ گنٹہٕ برٛونٛہہ چھُ تَتھ پویِنٛٹَس پٮ۪ٹھ واتُن۔ یہِ گژھِ موبایلَس پٮ۪ٹھ گژھِ نہٕ تۄہہِ آسُن کہِ تۄہہِ چھُ ییٚمہِ ٹایمہٕ چھو تۄہہِ اٮ۪پویِنٛٹمٮ۪نٛٹ فار روضہ ریاض الجنہ خٲطرٕ۔ تَمہِ پَتہٕ گژھِ پننہِ جایہِ تھاوُن، مطلب، یہِ چھُ مےٚ اکھ پٔرسٕنَل اکھ ایٚکٕسپیٖریَنس اکھ یی چھِ، اگر گرَس منٛز آسہِ بَچہٕ، تٔمِس گژھِ وٕچھُن گوٗگل أرتھ کھول سا ژٕ، گوٗگل أرتھَس پٮ۪ٹھ وَنہِ سُہ کہِ مدیٖنُک میپ کِتھ پٲٹھۍ چھُ، مدیٖنہ کِتھ پٲٹھۍ چھُ سراوُنٛڈِنٛگ، نارتھَس کُن کُس چھُ، ساوُتھَس کیٛاہ چھُ۔ اَمہِ سۭتۍ لَگیو تۄہہِ پَتہ کہِ زیارتہٕ کَپٲرۍ چھِ۔ زیارت چھِ، سپوز تَتہِ چھُ، قُبا چھُ گژھُن، قُبا خٲطرٕ گژھِ تھوڑا بہت بیک گراوُنٛڈ آسُن پَتہ کہِ یہِ چھِ گۄڈٕنِچ مسجد یُس بَنیمٕژ چھِ، حضور صلی اللہ علیہ وسلمو چھِ اَتھ منٛز پانہٕ کٲم کٔرمٕژ تہٕ اَمِچ بُنیاد چھِ تِموٕے تھٲومٕژ۔ تہٕ بیٚیہِ یُس نفر تہِ پننہِ ہوٹل پٮ۪ٹھ، پننہِ گرِ پٮ۪ٹھ وضوٗ کٔرِتھ نیران چھُ، مسجد قُباہَس منٛز چھُ زٕ رکٲژ پَران، تٔمِس چھُ عمرُک ثواب، سُہ چھُ یہِ اکھ فٲیدٕ۔ پٔر ٹرٛپ ییٖژ لٹہِ اِنسان مسجد قُبا گژھِ، اِنسان ہیٚکہِ تَتہِ زٕ رکٲژ نٮ۪ماز پٔرِتھ۔ تہٕ اگر تۄہہِ ٹوٗر وول یا کانٛہہ نفر چھُ نِوان قُبا یِتھ پٲٹھۍ چکر کرنہٕ خٲطرٕ، اگر تۄہہِ واریاہ ٹایم چھُ مدیٖنَس منٛز، ویسے تہِ چھُو تۄہہِ 8 یا 9 دۄہ چھُو تُہۍ مدیٖنَس منٛز آسان، تَمہِ ساتہٕ گژھِ شامَس تہِ گژھِ گژھُن ٹیمپریچر چھُ کم آسان، بیٚیہِ چھُ ہٮ۪کان اِنسان اینجاے تہِ کٔرِتھ یہِ۔ یُس اُحد چھُ، اُحد گژھِ نہٕ پیٚٹھۍ پیٚٹھۍ وٕچھُن کینٛہہ، اُحد گژھِ گژھُن، تَتہِ گژھِ بۄن وَسُن۔ تَتہِ چھِ آز کل چھِ واریاہ یِم زیارت ڈیولپ کَرِمَژٕ، یِم اراؤنڈ اُحد چھِ۔ تہٕ بیٚیہِ گژھِ، یُس خندق ییٚتہِ چھُ، یُس خندقُک یُس جنگ چھُ اوسمُت، بیٚیہِ تہِ چھِ کینٛہہ کینٛہہ امپارٹنٹ یِم مقامات چھِ یِم مدیٖنَس منٛز، تِم گژھن پَرٕنۍ۔ زیادٕ کھۄتہٕ زیادٕ چھُ تَتہِ درود شریف زیادٕ، زیادٕ کھۄتہٕ زیادٕ چھُ قرآن شریف زیادٕ۔ بیٚیہِ گژھِ، یا تہِ ٲسِو تُہۍ مکس منٛز یا تہِ مدیٖنہ شریفس منٛز، پننہِ جایہِ گژھِ ٹارگیٹ تھاوُن۔ اَسہِ چھُ تھوڑا بہت کٲشرٮ۪ن یہِ آسان کہِ ییٚمہِ ساتہٕ أسۍ ہوٹل چھِ چیک اِن کران تہٕ أسۍ چھِ پنُن فون تُلان، تَمہِ پتہٕ چھِ أسۍ کٔشیٖرِ کران فون کہِ کٔشیٖرِ چھا حالت ٹھیٖک کِنہٕ نہ۔ ییٚمہِ ساتہٕ تُہۍ چھِو درٛامٕتۍ حجس، تہٕ اس لیے تۄہہِ چھُو، اَتھ چھِ وَنان سُہ شیخ اپنی اپنی دیکھ، اس لیے چھُو تۄہہِ پنُن فوکس تھاوُن حج اینڈ کیازِ یِم چھُو تۄہہِ لِمِٹِڈ ٹایم چھُو تۄہہِ اَکہِ رٮ۪تُک مِلان۔ بیٚیہِ اکھ چیٖز چھُ یہِ کہِ سُہ گوٚو کہِ واریاہ نفر چھِ وَنان کہِ اَسہِ چھِ 40 نٮ۪ماز چھِ اَسہِ مدیٖنہ شریٖفَس منٛز پَرٕنۍ۔ It is very important، اَسہِ گژھِ 40 نٮ۪ماز۔ حدیث پاک چھُ یہِ کہِ یُس نفر 40 نٮ۪ماز لگاتار مدیٖنہ شریٖفَس منٛز پَرِ، سُہ چھُ جہنم کہِ نار نِش چھُ بچان یا بیٚیہِ چھُ نفاق نِش چھُ بچان۔ یہِ تہِ چھُ اکھ حدیث چھُ، تھوڑا بہت چھُ، یہِ چھُ ضعیف چھُ، مگر کٔشیٖرِ چھُ واریاہ زیادٕ فیمس یہِ چیٖز۔ تہٕ مگر اکھ چیٖز چھُ، یہِ چھُنہٕ پارٹ آف حج کینٛہہ۔ It is not part of Hajj. وۄنۍ چھُ کانٛہہ نفر چھُ، سُہ چھُ ضعیف نفر چھُ، سُہ چھُنہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ تٔمِس وَنو أسۍ، نسا ژےٚ چھے زبردستی گژھُن تور۔ بہٕ کیٛاہ وَنو تۄہہِ، مےٚ چھُ پَنُن اکھ رِشتہٕ دار، سُہ اوس ہاسپِٹلَس منٛز، تٔمِس اوس یہِ ڈرٛپ لگٲیِتھ، تٔمۍ کٔڑ ڈرٛپٕے تہٕ سُہ دوریٛاو، دوٚپُن، مےٚ چھُ ضروٗری، مےٚ چھِ یہِ نٮ۪ماز ضروٗری کیچ کَرٕنۍ۔ تہٕ یہِ چھُنہٕ اکھ سٹرانگ حدیث چھُنہٕ کِہیٖنۍ اَتھ پٮ۪ٹھ۔ تہٕ علماء ہٮ۪کنو تۄہہِ بہتر اَتھ پٮ۪ٹھ گایِڈ کٔرِتھ۔ تہٕ مگر میون وَنُن چھُ یہِ کہِ اَمہِ وقتہٕ تہِ گژھِ، اگر تُہۍ ہوٹل دوٗر چھُ، یُس تہِ ظہر تہٕ عصرُک ٹایم چھُ، یہِ چھُ میٲنۍ ایز اے ڈاکٹر چھُس بہٕ اکھ یہِ تۄہہِ اپیٖل کران، سُہ گوٚو پیٖک ہیٖٹ گژھِ ایوایڈ کَرٕنۍ۔ وۄنۍ زَن یِیِو تُہۍ مدیٖنہ شریٖف، مدیٖنہ شریٖف پٮ۪ٹھ چھُو تُہۍ مکہ یُن، تۄہہِ چھُو حج کرنہٕ خٲطرٕ یُن۔ یہِ چھُ مےٚ سٹارٹَس منٛز تہِ ووٚنمُت، تۄہہِ چھُو ساروی کھۄتہٕ پیٖک فِٹنٮ۪س تھاوٕنۍ اراؤنڈ حج ٹایم۔ تۄہہِ چھُنہٕ پیٖک فِٹنٮ۪س تھاوٕنۍ بیٚیہِ کُنہِ وقتہٕ کینٛہہ۔ سپوز کانٛہہ وَنہِ بہٕ چھُس حج پتہٕ fit, it does not matter. Matter چھُ کران ییٚمہِ ساتہٕ تُہۍ حجس منٛز فِٹ ٲسِو۔ اگر تُہۍ چپٕلۍ لگاوان چھِو، عمرس منٛز چھِ چپلٕے لاگان، بٹ ریسٹ اگر تۄہہِ ساروی کھۄتہٕ زیادٕ کمفرٹیبل بوٗٹھ چھُ، سُے گژھِ لاگُن۔ ہر أکِس نفرس چھِ الگ الگ انرجی آسان۔ بہٕ چھُس آمُت یور 10-15 ؤری برونٛہہ، 10-15 ؤری برونٛہہ یہِ مےٚ انرجی ٲس عمرہ کرنہٕ خٲطرٕ حجٕچ، وٕنکیٚنَس چھِنہٕ کِہیٖنۍ۔ سو یہِ چھُ اکھ نارمل اکھ چیٖز۔ سو باڈی چھُ اَسہِ پٮ۪ٹھ تہِ اکھ حق اکھ۔ So it is very important کہِ اِنسان کرِ آرامس منٛز کرِ، جناب، پنٕنۍ عبادت کرِ۔ بیٚیہِ گژھن پننہِ جایہِ ٹارگیٹس تھاوٕنۍ۔ ٹارگیٹس گٔے یہِ کہِ سپوز واریاہ نفر چھِ یور یِوان، تِم چھِ دَپان، سپوز أسۍ چھِ مکس منٛز، أسۍ ہسا کرو قرآنُک 10 جُز مۄکلاوو أسۍ۔ بیٛاکھ چھُ وَنان، بہٕ مۄکلاو پانٛژھ جُز۔ بیٛاکھ چھُ مۄکلاوان، بہٕ پَرٕ سورہ یاسیٖن یا بیٚیہِ اِمپاٹنٹ سورہ۔ گوٚو، پننہِ جایہِ گژھِ ٹارگیٹ تھاوُن کہِ ییٚمہِ ساتہٕ بہٕ مکس منٛز چھُس یا مدیٖنہ چھُس، میون ٹارگیٹ کیٛاہ چھُ؟ یا یِم مےٚ حجٕکۍ یِم دۄہ چھِ، یِم مےٚ پانٛژھ دۄہ حجٕکۍ چھِ، حج کِس دورانس منٛز قرآنُک کیٛاہ حصہٕ پَرٕ بہٕ؟ تہٕ اس لیے گژھِ پننہِ جایہِ تھاوُن لسٹ بنٲیِتھ کہِ بہٕ پَرٕ قرآنُک یہِ حصہٕ۔ تَمہِ سۭتۍ چھُ اِنسان ٹارگیٹ اورینٹیڈ پکان۔ تہٕ انشاء اللہ یہِ چھُنہٕ زیادٕ ڈِفِکَلٹ کینٛہہ، مگر یِم مےٚ تھوڑا بہت شاید یِم ٹِپس دِتۍ، ہو سکتا ہے یِم ما کرنو تۄہہِ ہیلپ اِن فٔردر اَتھ، انشاء اللہ یَتھ جرنی منٛز۔ یہِ چھُ بیسٹ تۄہہِ اکھ سفر یُس تُہۍ کران چھِو۔ انشاء اللہ، اللہ تعالیٰ تھایہِ قبوٗل تُہُنٛد یہِ سفر۔ اَسہِ خٲطرٕ تہِ کٔرۍزیو دُعاے خٲر۔ تہٕ بیٚیہِ اگر کینٛہہ کوسچنز آسن تہٕ I am free to answer. جزاک اللہ۔ اَسہِ چھِ پارٹِسپینٹ وٕنکیٚس جُڑِتھ، تِمن تہِ آسن کوسچنز۔ گۄڈٕ چھِ مےٚ کینٛہہ پارٹِسپینٹو کوسچن سوٗزمٕتۍ لیکھِتھ، تِم کرٕ ہا بہٕ سر تۄہہِ سۭتۍ۔ اوکے۔ گۄڈٕ چھِ وَنان، اگر کانٛہہ پیشنٹ ڈایابِٹِک چھُ، اِنسُلِن چلان، أمِس خٲطرٕ کیٛاہ چھُ ہدایات؟ وٕچھِو، گۄڈٕنیُکُے چیٖز چھُ کہِ یُس تہِ کانٛہہ ڈایبِٹِک چھُ، تٔمِس گژھِ پَنُن گلوکومیٖٹر سۭتۍ آسُن۔ تٔمِس گژھِ پتہ آسُن، یَتھ چھِ وَنان أسۍ SMBG، self monitoring of blood glucose۔ گوٚو، سیلف مانِٹرنگ چھِ بَڑٕ ضروٗری۔ یوٗتاہ یہِ سیلف مانِٹرِنٛگ کَرِ، تیوٗت چھُ بہتر۔ اچھا، بیٛاکھ اَکھ چیٖز چھُ، اگر یہِ اِنسُلِن سۭتۍ اَنان چھُ، suppose he is on insulin، کانٛہہ تہِ ڈایبِٹِک، تو اِنسُلِنَس چھُ آسان سٹوریج۔ مطلب، یُس اِنسُلِن چھُ، اِنسُلِن چھُ میجارٹی ییٖتیٛاہ تہِ حضرات اِنسُلِن یوٗز آسان کران، they will use insulin، یِم تھاوان فرٛجَس منٛز ییٚتہِ۔ مگر اَسہِ چھِنہٕ ییٚتہِ پتہ کہِ ییٚتہِ کیٛاہ حساب کِتاب آسہِ۔ اِنسُلِن چھُ ییٚتہِ تہِ بنان۔ یِمن گژھِ برابر پتہ آسُن کہِ یِم کۭتیاہ یوٗنِٹ اِنسُلِن چھِ کران یوٗز۔ سپوز کانٛہہ چھُ کران 20 یوٗنِٹس یوٗز مارنِنٛگَس منٛز، شامَس چھُ کران 12 یوٗنِٹس یوٗز۔ تَتھ منٛز چھُ اِمپاٹنٹ، وۄنۍ اگر یِمن اِنسُلِن مۄکلیو، یِم چھِ ییٚتہِ اِنسُلِن اَنان۔ ییٚتیُک اِنسُلِن چھُ سلایٹلی مور پوٹنٹ آسان، سو اس لیے چھُ ڈوز رِڈکشن چھِ تَتھ منٛز بَڑٕ important. Dose reduction by 4 or 5 units is very important اَتھ منٛز۔ پٔٹِکیوٗلرلی یِم ڈایبِٹِکس آسان، ہاے بلڈ شُگر چھُنہٕ تیوٗت زیادٕ ڈینجرس آسان کِہیٖنۍ than low blood sugar. High blood sugar is not so dangerous unless and until blood sugar crosses to 400 یا تیُتھ کانٛہہ چیٖز، that is dangerous. But low blood sugar is more dangerous. Hypoglycemia یُس چھُ، blood sugar of less than 50، that's more dangerous. تَوَے گژھِ ییٖتیٛاہ تہِ ڈایبِٹِکس چھِ آسان، تِمَن گژھِ پننہِ جایہِ، سُہ ٹافی چھا تھاوان یا کھٔزٕر چھا تھاوان، کینٛہہ نَتہٕ کینٛہہ گژھِ تھاوُن سۭتۍ۔ تَوَے چھُ یہِ کہِ یُس کانٛہہ نفر آو، جوان آو، سُہ چھُ ہیلدی، سُہ چھُ ایتھلیٹِک، سُہ چھُ گژھان عمرہ کرنہٕ خٲطرٕ، تٔمِس تہٕ یُس ڈایبِٹِک آسہِ، who is around 50 or 55 or 60، أسۍ ہٮ۪کو نہٕ سُہ اِکویٹ کٔرِتھ کِہیٖنۍ۔ اس لیے چھُ energy levels are different. اس لیے چھُ اَتھ منٛز اِمپاٹنٹ یہِ کہِ یُس کانٛہہ تہِ ڈایبِٹِک آسہِ، تٔمِس گژھِ نمبر 1، تٔمِس گژھِ کینٛہہ سویٖٹس تھاوٕنۍ پانَس اَتھِ سۭتۍ۔ ڈیوٗرِنٛگ this time, ییٚمہِ ساتہٕ سُہ یور یِوان چھُ، ییٚمہِ ساتہٕ سُہ اٮ۪ڈیپٹ گژھان چھُ ٹُو this environment, تَمہِ پَتہٕ ییٚمہِ ساتہٕ سُہ وٕچھان چھُ پَنُن ڈایٹ تہِ کیٛاہ چھُ کھٮ۪وان، کیٛازِ diet will be different. یہِ ڈایٹ یہِ گَرَس منٛز کھٮ۪وان چھُ، ییٚتہِ یہِ ڈایٹ چھُ کھٮ۪وان۔ سو ہو سکتا ہے اگر أمِس تھوڑا بہت ڈوز رِڈکشن کَرِ، تَمہِ پَتہٕ کَرِ یہِ پانہٕ monitor how the blood sugar is. اگر کانٛہہ تہِ چیٖز آسہِ، I can share my number in case they need my assistance for this, I will be available. بیٚیہِ اوس بیٛاکھ سوال، اکھ کنسسٹنٹ سوال چھُ، سُہ گوٚو، چوٗنٛکہِ یُہُس چھُ گورمنٹن تھوٚومُت، یِمن چھُنہٕ وۄنۍ کھٮ۪ن، چھِنہٕ حٲج ہٮ۪کان وۄنۍ پانہٕ رٔنِتھ کینٛہہ۔ لُکھ ٲسۍ ییٚتہِ پرہیز واریاہ آسان، ایلڈرلی چھِ، تِم ٲسۍ پرہیز سیُن کھٮ۪وان، پانَے ٲسۍ رَنان۔ وۄنۍ چوٗنٛکہِ اَتہِ چھُنہٕ وۄنۍ کھٮ۪ن چٮ۪نُک چھُنہٕ ہٮ۪کان یِم کٔرِتھ کینٛہہ، وۄنۍ they will have to go to hotels، یِمن پٮ۪ن ریسٹورنٹن پٮ۪ٹھ بَتہٕ کھیوٚن یا کینٛہہ کَرُن۔ کھٮ۪نَس منٛز کیٛاہ احتیاط پَزِ یِمن تھاوُن، خاص طور پر یِم ایلڈرلی چھِ، تہٕ بیٚیہِ چھا اَتہِ آسان ایویلیبل، مطلب، تَمہِ ٹایپٕکۍ فُڈ آپشنز، کہِ ییٚمہِ سۭتۍ اِنسانَس، یُس اِنسانَس وَیوُن آسہِ، زیادٕ تیٖل وغیرہ، تہٕ تَتھ خٲطرٕ کیٛاہ پَزِ أکِس حٲج صٲبَس، مطلب، پریکٹیکل سولوٗشنز کیٛاہ چھِ تَتھ خٲطرٕ حظ؟ وٕچھِو، پریکٹیکل چھُ یہِ کہِ یۄہَس پٮ۪ٹھ چھُ گوٚمُت یہِ اکھ نوٚو سٹارٹ۔ ییٖتیٛاہ تہِ سراونڈنگ ہوٹلز آسن، یِم عزیزیہ اراؤنڈ آسن، گوٚو اَمیُک مطلب گوٚو اِنسان گۄڈٕنیُکُے چیٖز، فاقہٕ لگہِ نہٕ ییٚتہِ کینٛہہ۔ There are lot of options. One option چھُ کہِ، ون آپشن چھُ تِم چھِ ہٮ۪کان، مطلب، they will be provided with some phone numbers. تِم فون نمبر ہٮ۪کو ویرِفاے کٔرِتھ، یِم ہٮ۪کن ٹیسٹ کٔرِتھ that food on a particular day. سُہ چھُ ٹوٹل کاسٹ پٔر پٔرسن، پٔر ییٖتیٛاہ تہِ میٖلز آسن، سُہ گژھِ between 25 to 30 riyals per person. سُہ ہٮ۪کن یِم ٹرایل کٔرِتھ، کیازِ کہِ there are multiple agencies in یِمن نِش، کیازِ کہِ everybody is aware کہِ حاجن نسا چھُنہٕ وٕنکیٚنس، they are not allowed to cook at home. تَمہِ پَتہٕ چھِ یِمن ٹرایل دِنۍ۔ اچھا، تَمہِ پَتہٕ ہٮ۪کَن یِم کانٛہہ تہِ میسیج چھِ، اَتھ منٛز اگر کینٛہہ حٲج آسَن، سپوز تۄہہِ زَن چھُ group, that group is around 50 people. So 50 پیپلَس منٛز چھُ زٕ نفر، دۄن نفرَن چھُ تھوڑا بہت روزُن سمارٹ اِنف، یِمَن چھُ وَنُن کہِ چلو، اَسہِ چھُ کانٛہہ کیٹر کران، أسۍ چھِ یَژھان تِمَن ہُنٛد کِچَن وٕچھُن، أسۍ چھِ یَژھان وٕچھُن، تِمَن ہٮ۪کو أسۍ ؤنِتھ کہِ أسۍ نہ چھِنہٕ ہٮ۪کان، أسۍ چھِ کٲشِر، أسۍ چھِنہٕ مسالہٕ کران ٹالریٹ کِہیٖنۍ، پٲکِستٲنۍ چھِ زیادٕ ٹالریٹ کران مسالہٕ۔ یُس فُڈ اَسہِ نِش سپلاے گژھِ، یہِ ہسا گژھِ آسُن کسٹمایزڈ گژھِ آسُن۔ So they can talk to them and یِمن ہیٚکہِ کسٹمایزڈ فُڈ مِلِتھ during the time of their stay. گوٚو، سو یہِ چیٖز چھُ پاسِبل، یہِ چھُنہٕ کِہیٖنۍ اِمپاسِبل چیٖز چھُنہٕ کِہیٖنۍ۔ اَتھ منٛز گژھِ نہٕ زیادٕ یہِ، مطلب، سُہ پریشان چھُنہٕ اَتھ منٛز گژھُن کینٛہہ۔ باقی گوٚو کہِ پیورِٹی آف فُڈ، ییٚتہِ چھُ بیسِکلی، ییٚتہِ یُس میونسپلٹی چھُ، سُہ چھُ تھوڑا بہت سٹرکٹ اَتھ بارَس منٛز۔ سٹرکٹ اِن اے سٮ۪نس کہِ تِم چھِ بَڑٕ کالٹی کنٹرولَس پٮ۪ٹھ چھِ تِم یہِ تھاوان۔ سپوز أسۍ زَن گژھو کٔشیٖرِ، تَمہِ پَتہٕ گژھو أسۍ رینڈم کٲنٛسہِ تہِ ہوٹلَس منٛز، تہٕ نیکسٹ ڈے چھِ آسان بٮ۪مار أسۍ گٔمٕتۍ، کیٛازِکہِ کالٹی کنٹرول چھُ لیک کران۔ ییٚتہِ چھُ کالٹی کنٹرول ٹھیٖک۔ یہِ گوٚو اکھ چیٖز۔ تہٕ بیٚیہِ یُس بہٕ کَرٕ ایڈوایس، سُہ گوٚو یہِ کہِ یُس ہینڈی فوڈ چھُ، ہینڈی فوڈ گوٚو یہِ کہِ کُنہِ ساتہٕ چھُ اِنسان، ییٚتہِ چھُ زامُت دۄد چھُ آسان، that is sealed, that is packed, that is سُہ المرائی برینڈ چھُ آسان۔ سو that is, سُہ چھُ بَڑٕ اَصٕل تہِ آسان، تہٕ بیٚیہِ چھُ ہیلدی تہِ آسان۔ وۄنۍ زَن چھُ کانٛہہ حضرات وَنان، نہ، مےٚ سا چھُ، اَکھ گوٚو ریگولر میٖل کھیوٚن، اَکھ گوٚو ریگولر، بیٛاکھ چھُ وَنان کہِ نہ، بہٕ چھُس چاہان آرڈر کَرُن۔ اگر آرڈر کَرِ، یِتھ پٲٹھۍ کٔشیٖرِ منٛز ایپلِکیشن چھِ، تِتھَے پٲٹھۍ چھِ ییٚتہِ تہِ واریاہ ایپلِکیشنز۔ تِم ایپلِکیشن چھِ پننِس فونَس منٛز ڈاوُن لوڈ کَرٕنۍ، اینڈ you can order, تۄہہِ واتیو فوڈ بالکل۔ ہو سکتا ہے تَتھ گژھِ کاسٹ تھوڑا زیادٕ پَہَن، مگر یُس ریگولر فوڈ چھُ، ریگولر فوڈ خٲطرٕ ییٚمہِ ساتہٕ یِم اِن اور، وۄنۍ چھُنہٕ، it is not good کہِ تُہۍ چھِو کٔشیٖرِ منٛز بِہِتھ اینڈ you are, تُہۍ چھِو پریشان گژھان بَتہٕ خٲطرٕ۔ اَتھ خٲطرٕ چھُنہٕ یہِ کَرُن کینٛہہ۔ اِنشاء اللہ چھُ حضرت ابراہیم علیہ السلام چھُ دُعا کَرُن مَگَس خٲطرٕ، ییٚتہِ گژھِ نہٕ اِنسان بَتہٕ خٲطرٕ بنٛد گژھِ نہٕ کِہیٖنۍ، بَتہٕ واتہِ، بٹ تھوڑا بہت چھُ اَتھ ایٚگزرسایز کَرٕنۍ۔ یہِ مطلب سٲری ما آسَن یِم ایلڈرلی نفر یِم یِن حج کرنہٕ خٲطرٕ، کینٛہہ جوان تہِ آسَن یِم تھوڑا ریسپانسِبل آسَن، تہٕ تِمَن چھُ تھوڑا بہت وٕچھُن، أسۍ تہِ ہٮ۪کو تِمَن گایِڈ کٔرِتھ، تُہۍ گٔژھِو حظ یَتھ جایہِ گٔژھِو، تَتہِ وٕچھِو تِمَن ہُنٛد کِچن، تِمَن ؤنِو کہِ اَسہِ ہسا چھِ ییٖتیٛاہ حٲج چھِ، 50 حٲج چھِ، مگر اَسہِ گژھِ نہٕ آسُن یہِ مسالہٕ کینٛہہ، یہِ گژھِ مسالہٕ کِہیٖنۍ، اینڈ تُہۍ دِیِو ہسا اَسہِ ہفتس منٛز تُہُنٛد مینیو کیٛاہ چھُ ہفتُک۔ Accordingly it can be done. There is no problem of food will not be there. Particularly during Hajj time تہِ چھَنہٕ آسان، حج ٹایم تہِ نہٕ آسان، ڈیوٗرِنٛگ حجٕکۍ یِم ایام چھِ آسان، تَمہِ وقتہٕ تہِ چھَنہٕ گراسلی گژھان فوڈٕچ پرابلم کینٛہہ۔ تہٕ باقی گوٚو یہِ کہِ بہٕ چھُسو تۄہہِ اَکھ ٹِپ دِوان، ییٚمہِ ساتہٕ تُہۍ سپوز یور یِوان چھُو، ڈرٛاے فرٛوٗٹٕس گژھن سۭتۍ تُلٕنۍ۔ That is my request. You should always carry dry fruits گژھن سۭتۍ، بادام گژھن سۭتۍ تُلٕنۍ یا کاجوٗ گژھن سۭتۍ تُلٕنۍ۔ تۄہہِ چھُو عزیٖزَس اٮ۪راوُنٛڈَس منٛز مارکیٹ تہِ چھِ واریاہ، تہٕ مگر food will be available round the clock، مطلب 24/7۔ یہِ چھُنہٕ کینٛہہ کہِ یہِ چھُ، مطلب، راتلیُک ٹایم چھُ، اَمہِ وقتہٕ بَنیو تۄہہِ یہِ کھٮ۪ن کینٛہہ، تَمہِ ساتہٕ تہِ بَنہِ کھٮ۪ن۔ اِنشاء اللہ، اِنشاء اللہ، we will help you in this. اگر کانٛہہ ضروٗرت آسہِ، we will try to share some contact numbers also. بیٚیہِ اوس کوسچن اکھ کہِ کیٛاہ یہِ چھا حقیٖقت کہِ کامنلی حٲج صٲبَس چھُ فیس پٮ۪وان کَرُن اَتہِ زیادٕ یُس پرابلم چھےٚ گژھان، سۄ گٔے زُکام، ہوٚٹ خراب، ژاس، تہِ پَتہٕ چھِ ژاس آسان یۄس واریاہ زیادٕ کالَس چھِ روزان، ژاسٕے چھِنہٕ ژَلان، تَپٕے چھُنہٕ ژَلان۔ تہٕ یِم چیٖز اگر چھِ، تہٕ اَتھ خٲطرٕ کیٛاہ کَرِ اَکھ حٲج صٲب؟ اَکھ گوٚو گۄڈٕنیتھٕے بَچنہٕ خٲطرٕ کہِ یِمو چیٖزو نِش گوٚژھ نہٕ گژھُن۔ دوٚیِم چیٖز، وۄنۍ اگر حٲج صٲبَس گوٚو، پانہٕ تہِ ما ہیٚکہِ سُہ دوا کھٮ۪تھ حظ؟ تُہۍ چھِو وَنان کِلنِکَس پٮ۪ٹھ گژھُن، تہٕ کِتھ پٲٹھۍ پَزِ، مطلب، what precautions a person should take and after that treatment کَمہِ حِساب پَزِ أکِس حٲج صٲبَس؟ کینٛہہ حٲج صٲب چھِ پانَے سٹیرایِڈ تہِ کھٮ۪وان اَتھ خٲطرٕ، چھاتہِ کٕلیَر کَرنہٕ خٲطرٕ، تَتھ خٲطرٕ کیٛاہ پَزِ کَرُن سر؟ وٕچھِو، یُس تہِ زُکام چھُ، اگر أسۍ تھوڑا بہت 4-5 ؤری برونٛہہ وٕچھو، ییٚمہِ ساتہٕ کووِڈ ٹایم اوس، کووِڈ ٹایمُک زُکام اوس ڈِفرنٛٹ اکھ آسان۔ تَمہِ ساتہٕ اگر نارمل تہِ اکھ زُکام اوس آسان، کینٛہہ 4-5 دۄہ ٲسۍ گژھان، تِمن اوس نِمونیا گژھان، اینڈ تَمہِ پتہٕ ٲس یِمن، مطلب، زیادٕ حالت گژھان خراب۔ یُس کانٛہہ تہِ حٲج چھُ، زُکام گژھُن is very common. ہر اکھ نفر کرِ یہِ فیس۔ اتھ منٛز چھُ پرکاشن چھُ یہِ کہِ اوور کرٛاوڈِنٛگ چھُ ایوایڈ کَرٕنۍ، that is very important. اگر تُہۍ سپوز بسہِ منٛز چھُ اوور کرٛاوڈِنٛگ، پٔٹِکیوٗلرلی یُس تۄہہِ کلوز سرکٹ چھُ آسان، کلوز سرکٹ گوٚو یہِ کہِ سپوز تُہۍ چھِو بسہِ منٛز ٹرٛیوٕل کران، کیٛازِ تۄہہِ چھُو زٕ بسہٕ بدلاونہِ۔ اگر تُہۍ بسہِ وقتہٕ تُہۍ ماسک لگاوان چھِو، that is better. بہٕ وَنہٕ نہٕ تۄہہِ یہِ کہِ تُہۍ اگر اوپُن روڈَس پٮ۪ٹھ پَکان چھِو، تَمہِ ساتہٕ لَگٲیِو تُہۍ ماسک، بہٕ کَرٕ نہٕ سُہ ایڈوایس کِہیٖنۍ۔ واریاہ ڈاکٹرز چھِ کَران، تِم چھِ ایٚکسٹرا پرٛکاشنٕز روزان، بٹ اَتھ منٛز چھُ روٗل آسان یہِ کہِ کلوزڈ اٮ۪نوارمٮ۪نٛٹ، کلوز سپیسٕز یِم چھِ، کلوز سپیسٕز منٛز گژھِ ماسک لگاوٕنۍ، پٔٹِکیوٗلرلی ڈیوٗرِنٛگ ٹرٛیوٕل۔ سُہ ٲسۍتن جہازُک ٹرٛیوٕل تہِ، کیٛازِکہِ ییٚمہِ ساتہٕ جہاز چھُ نِوان، تِم چھِ ٹرٛیوٕل کران، تَمہِ پَتہٕ چھِ تِم جہاز کٕلیٖن کران، تِم چھِ سُہ سپرے وغیرہ لگاوان، تَمہِ پَتہٕ چھُ بیٛاکھ گرُپ یِوان۔ سو اگر کانٛہہ تہِ کینٛہہ اِنفیکٹِڈ آسہِ، سُہ چھُ کلوز سپیس آسان، کلوز سپیسَس منٛز گژھِ سُہ ایوایڈ کَرُن۔ أمِس، یُس کانٛہہ تہِ نفر چھُ، أمِس چھا کانٛہہ پرٛٲنۍ کانٛہہ ریسپریٹری پرابلم کِنہٕ نہ؟ Let suppose کانٛہہ چھُ COPD، کٲنٛسہِ چھُ استھما چھُ۔ سو یِمن چھُ تھوڑا بہت یہِ زیادٕ پرولانگڈ یہِ گژھان، یہِ اِلنس یِمن پرولانگ گژھان۔ تہٕ اگر تیُتھ کانٛہہ چیٖز باسہِ کہِ یَتھ منٛز کٲنٛسہِ حٔجِس کانٛہہ ژاس چھِنہٕ ژَلان کِہیٖنۍ اور فیٖور چھُنہٕ ژَلان کِہیٖنۍ، اَمہِ وقتہٕ چھُ ڈِسپٮ۪نسری گژھُن، اَمہِ وقتہٕ چھُ ڈِسپٮ۪نسری گژھُن۔ حالانکہِ یُس تۄہہِ ووٚنوُ کہِ lot of people take self medication، چھِ تِم سٹیرایڈ کران، سٹیرایڈ چھِ بیسِکلی تِمن ہیلپ تہِ کران، مگر بہٕ چھُس بیسِکلی وَنان یہِ کہِ ییٚمہِ ساتہٕ کووِڈ ٹایم اوس، کووِڈ ٹایمَس منٛز ٲسۍ واریاہ نفر کٔشیٖرِ منٛز تہِ، تِمن اوس پلس آکسیٖمیٖٹر آسان سۭتۍ۔ ہر أکِس گرس منٛز اوس پلس آکسیٖمیٖٹر آسان، آکسیجن وغیرہ آسان، سورُے کینٛہہ اوس آسان۔ سو اگر کانٛہہ نفر چھُ ییٚمِس باسان چھُ I am more prone to infections، مےٚ چھِ زیادٕ انفیکشنز گژھان، سُہ ہیٚکہِ پَنُن اکھ پلس آکسیٖمیٖٹر سۭتۍ تُلِتھ پانَس سۭتۍ۔ As long as your saturation چھُ more than 94، no problem، کانٛہہ چیٖز گژھِ نہٕ، as long as saturation is 94 on room air۔ مگر اگر سیچُریشن کنٹِنیوسلی 94 کھۄتہٕ کم چھِ گژھان، سُہ چاہے 92 تہِ گٔژھتن، that is the time you seek medical assistance۔ باقی گوٚو یہِ کہِ اگر یِمن استھما آسہِ یا یِمن COPD آسہِ، یِمن تہِ گژھن پنٕنۍ انہیلرس سۭتۍ تُلُن حظ۔ تہٕ آز کل یہِ کینٛہہ تہِ ریسپریٹری ٹریکٹ انفیکشن چھُ چلان، اَسہِ چھُ ییٚتہِ واریاہ آبزرو کوٚرمُت کہِ وٕچھِن تِم چھِ تھوڑا بہت پرولانگڈ اِلنس کران، تہٕ مگر تِم چھِنہٕ زیادٕ، پریولنس آف نمونیا چھِ واریاہ کم ایز کمپیٲرڈ ٹُو یہِ برونٛہہ اوس آسان، وٕنکیٚنَس چھُ تھوڑا کم۔ وۄنۍ گوٚو اکھ چیٖز چھُ، اگر تُہۍ لوکل ڈِسپٮ۪نسری پٮ۪ٹھ گٔژھِو یا اگر تۄہہِ گرسٕے منٛز یہِ پننِس کمرسٕے منٛز سیچُریشن پروب چھُ، سیچُریشن گژھِ وٕچھِنۍ پنٕنۍ۔ اَمہِ سۭتۍ چھُ لگان پتہ کہِ مےٚ چھُ، تھرمومیٖٹر چھُ سۭتۍ پانس، تۄہہِ چھُو وٕچھان چھُو تُہۍ، تۄہہِ چھُو ٹیمپریچر، یوٗتاہ چھُو تۄہہِ ٹیمپریچر یا سیچُریشن چھُ۔ اگر کانٛہہ تہِ پیشنٹ ییٚمِس ٹیمپریچر، سپوز، ٹیمپریچر چھُنہٕ میٹر تیوٗت زیادٕ کران کینٛہہ، ساروی کھۄتہٕ چھُ میٹر کران سیچُریشن۔ اگر کٲنٛسہِ تہِ پیشنٹس سیچُریشن مور دین 94 چھُ، اگر تٔمِس ژاس زیادٕ تہِ یی، it does not matter so much۔ اگر سیچُریشن فال چھُ گژھان، it is a red flag sign۔ اَمہِ وقتہٕ چھُ تۄہہِ سیٖک کَرُن میڈِکل ہیلپ۔ ژاسہِ دوا ہیٚکہِ نہٕ سر سۭتۍ تھٲوِتھ، سُہ چھُنہ بینڈ آسان؟ ژاسہِ دواہَس منٛز چھُ اکھ چیٖز یہِ کہِ ژاسہِ دواہَس منٛز اگر کانٛہہ نیٚنٛدرِ ہُنٛد کانٛہہ چیٖز چھُ آسان، مطلب یَتھ منٛز نیٚنٛدٕر یِوان چھِ، تیٚلہِ ٲسۍ کنزیوٗم کران، Corex was consumed before۔ برونٛہہ ٲسۍ کوریکس کنزیوٗم کران، تَتھ چھُ نشہٕ تہِ آسان، سُہ نشُک دوا چھُ بین، بٹ ژاسہِ خٲطرٕ چھُ سِمپل ایمبراکزال چھُ یِوان لِکوِڈ، سُہ تہِ ہیٚکہِ اِنسان چٮ۪تھ، یا برومیکزیٖن چھُ یِوان، بیٚیہِ چھُ لوریٹِڈیٖن چھُ، لوریٹِڈیٖن چھُ اینٹی ایلرجِک۔ یِم ترٛیٚشوَے کرن ہیلپ، یِم ترٛیٚشوَے کرن help for cough. Not necessary أسۍ کرو سُہ کانٛہہ چیٖز، اِنگریڈینٹ یوٗز ژاسہِ منٛز یَتھ منٛز نیٚنٛدٕر آسہِ۔ نہ چھُ ایمبراکزالسٕے منٛز یی نیٚنٛدٕر، نہ یی یَتھ منٛز، برومیکزِنسٕے منٛز گژھِ نہٕ نیٚنٛدٕر کِہیٖنۍ، بیٚیہِ لوریٹِڈیٖنَس منٛز تہِ نہٕ کِہیٖنۍ۔ بیٚیہِ چھُ بیٛاکھ اَکھ چھُس بہٕ وَنان یہِ کہِ کینٛہہ ژاسہِ ہِنٛدۍ دوا چھِ، یِمو سۭتۍ بلڈ پریشر بڑان چھُ۔ اس لیے یِم حضرات یِمن ہایپر ٹینشن چھُ، تِمن گژھِ تھوڑا کاشس روزُن، تِم کیٛاہ ژاسہِ ہُنٛد دوا چھِ کھٮ۪وان۔ کیٛازِ تِم چھِ یورٕ ژاس کران دوٗر، بٹ ییٚمہِ سۭتۍ چھُ یِمن بلڈ پریشر چھُ ہٮ۪کان کھٔسِتھ۔ سو اس لیے چھُ پلین لوریٹِڈیٖن چھُ اصل۔ یُس کٔشیٖرِ ہُنٛد سِٹرِزیٖن چھُ، بہٕ وَنو تۄہہِ یہِ، باے the وے، یُس سِٹرِزیٖن چھُ، تَتھ منٛز چھِ واریاہ زیادٕ نیٚنٛدٕر۔ اس لیے چھُ اِنسان ژاس آسان، تٔمِس چھِ آسان بے ہٮ۪کتی گٔمٕژ۔ تَمہِ پَتہٕ چھُ سِٹرِزیٖن کھٮ۪وان، سِٹرِزیٖن چھِ أمِس زیادٕ نیٚنٛدٕر کھسان۔ اس لیے چھُ سُہ تھوڑا بہت پَتھ ہیوٗ گژھان in terms of energy level۔ تہٕ أمِس خٲطرٕ چھُ best advice to take anti allergic یُس نان سیڈیٹنگ آسہِ۔ نان سیڈیٹنگس منٛز چھُ loratadine is best۔ Loratadine number 1 and fexofenadine۔ یِم زٕ دوا، یِمے ترٛےٚ دوا چھِ یِم ٹیبلِٹس فارم أسۍ کھٮ۪وان چھِ کٔشیٖرِ تہِ۔ سِٹرِزیٖن چھُ، لوریٹِڈیٖن چھُ، فیکسوفینِڈیٖن چھُ۔ اَتھ منٛز کَرٕ بہٕ ایڈوایس کہِ سِٹرِزیٖن گژھِ نہٕ نیُن کِہیٖنۍ۔ So you should take loratadine تہٕ فیکسوفینِڈیٖن ژاسہِ خٲطرٕ حظ۔ اگر وۄنۍ پٔرسِسٹنٹ کف چھُ، یہِ چھُنہٕ ژلٲنی بالکل کِہیٖنۍ، اَمہِ وقتہٕ چھُ کُنہِ ساتہٕ واریاہ نفر ہٮ۪کان شارٹ کورس سٹیرایڈ کھٮ۪تھ، But better is to seek medical advice. سر، یہِ چھا پوٚز کہِ آبِ زمزم تُرُن چٮ۪نہٕ سۭتۍ چھُ ہوٚٹ گژھان اچانک خراب؟ Not necessary, مگر اتھ منٛز چھُ آسان حظ، there are lot of people یِم سینزِٹِو ٹُو کولڈ آسان، سینزِٹِو ٹُو کولڈ واٹر آسان۔ سُہ تَمہِ پَتہٕ ٲسِن سُہ آبِ زمزم یا ٲسِن normal water, they are sensitive to it. اتھ منٛز چھُ یہِ کہِ ییٖتیٛاہ تہِ کینز آسان چھِ لٔگِتھ، آبِ زمزمٕکۍ کینز ییٖتیٛاہ لٔگِتھ آسان، تَتھ منٛز چھُ اکھ کین آسان، سپوز رو آسہِ کینن ہُنٛد، there are six or seven آبِ زمزمُک کین آسہِ۔ اَمہِ وقتہٕ چھُ وٕچھُن، تَتھ چھُ آسان پٮ۪ٹھٕ أکِس جایہِ لیکھِتھ not cold. گوٚو یُس not cold چھُ آسان، یہِ چھُنہٕ ٹھنڈٕ کِہیٖنۍ۔ حٲج صٲبَس گژھِ کنزیوٗم کَرُن سُے آبِ زمزم یُس نہٕ کولڈ آسہِ کینٛہہ۔ بیٚیہِ اکھ اِمپاٹنٹ کوسچن چھُ، یُس تۄہہِ ووٚنوُ اوٚتَتھ تام کہِ چوٗنٛکہِ 10 ذی الحج چھُ آسان واریاہ ایگزاسٹ، تَتھ منٛز چھِ ایگزاسٹیشن آسان، تُہۍ چھِو وٕچھان اکثر پیشنٹ، اِنفیکٹ خۄدا رٔچھِن، اللہ تعالیٰ کٔرِنۍ رحم، ڈیتھس تہِ چھِ اَمی دۄہ گژھان، کیازِ حٲج صٲب چھِ واریاہ زیادٕ ایفیکٹ گژھان تاپس منٛز۔ اِنسانس کِتھ پٲٹھۍ لگہِ پتہ أکِس حٲج صٲبس کہِ مےٚ ما چھُ خۄدا رٔچھِن ہیٖٹ سٹروکس کُن ما چھُس بہٕ بڑان؟ مطلب پانس منٛز کٕم سِمپٹمز باسان تٔمِس کہِ تٔمِس باسہِ پانس پرکاشن روزُن، سُہ روزِ ہا الگ کُن۔ دوٚیِم کہِ یُس أسۍ وَنان چھِ ORS چیٚیِو وَتہِ، اَمہِ سۭتۍ چھا گژھان فرق کینٛہہ ORS چٮ۪نہٕ سۭتۍ؟ بیٚیہِ ہیٖٹ سٹروک سۭتۍ بچنہٕ خٲطرٕ کٕم چیٖز پَزَن أکِس حٲج صٲبَس کَرُن؟ گۄڈٕنیتھٕے آیڈینٹِفاے پَنُن پان کَرُن کہِ ہیٖٹ سٹروک نِش بَچُن گۄڈٕنِچ چیٖز۔ دوٚیِم چیٖز، اگر وۄنۍ گرمَس منٛز پیوٚو پَکُن، تاپَس منٛز پیوٚو پَکُن، حٲج صٲبَس کیٛاہ باسہِ پانَس منٛز، کیٚمہِ سۭتۍ تٔمِس باسہِ یہِ چھِ ڈینجرس کنڈِشن، ہیٖٹ سٹروک ہیوٚتُن؟ فار ایگزامپل، کَلہٕ دود چھُ کران، یُتھُے أمِس کَلہٕ دود کرِ پَکان پَکان، أمِس چھےٚ اِمیٖجیٹلی سَمجھُن کہِ مےٚ ہیوٚتُن ہیٖٹ سٹروک گژھُن، أمِس پَزِ سایڈَس کُن گژھُن۔ تہٕ تَمہِ وِزِ کیٛاہ پَزِ أمِس کَرُن؟ ORS کوٗتاہ کرِ ہیلپ، سر؟ یِم چھِ آسان اَتھ منٛز، یِم چھِ درجہِ آسان۔ درجہِ گٔے یہِ کہِ اَتھ چھِ وَنان أسۍ، اَتھ چھِ أسۍ کلاسِفاے کران under heat related illnesses. Heat related illness, یِمن چھِ وَنان کہِ گرمی سۭتۍ کٕم کٕم چیٖز ہٮ۪کن گٔژھِتھ حظ۔ سُہ گوٚو یہِ کہِ سپوز کانٛہہ نفر آسہِ کٔشیٖرِ، کٔشیٖرِ ییٚمہِ ساتہٕ تۭر آسہِ، یہِ لَگہِ سیوٚد پَتہ کہِ مےٚ چھِ تۭر، سُہ چھُ نِوان پرٛکاشنٕز، سُہ چھُ گرم موزٕ لگاوان، سُہ چھُ کانٛگٕر تھاوان، سُہ چھُ باقٕے باقٕے ایرینجمنٹس کران۔ یِتھَے پٲٹھۍ یُس ہیٖٹ رِلیٹڈ چھُ، ہیٖٹ رِلیٹڈس منٛز چھُ یہِ کہِ اکھ چھُ نیٚبرٕ ٹیمپریچر واریاہ زیادٕ۔ اگر نیٚبرٕ ٹیمپریچر چھُ یہِ کہِ یُس یہِ ٹیمپریچر چھُ، it gets into the body، گوٚو نمبر 1۔ تَمہِ پَتہٕ چھُ باڈی ہُنٛد أنٛدرِم ٹیمپریچر تہِ بڑان، because اِنسان چھُ پَکان، اِنسان چھُ ایگزاسٹ آسان گوٚمُت پَکان پَکان۔ تہٕ یُس ہیٖٹ سٹروک چھُ، یہِ گژھِ یاد تھاوُن، ہیٖٹ سٹروک وول چھُ آسان کہِ کانٛہہ تہِ نفر، ییٚمِس نفرس ٹیمپریچر واریاہ زیادٕ چھُ، بیٚیہِ چھُ سُہ انکانشس آسان، that is heat stroke. چھِ حظ ٹھیٖک؟ سو ہیٖٹ سٹروک یُس چھُ، ہیٖٹ سٹروک میٖنز کانٛہہ تہِ نفر ییٚمِس یہِ آسہِ، مطلب، ٹیمپریچر آسہِ زیادٕ، بیٚیہِ گژھِ تٔمِس، سُہ چھُ بے ہوش گژھان۔ اگر کُنہِ ساتہٕ چھُ آسان گرُپس منٛز چھُ کانٛہہ نفر آسان، سُہ چھُ ایلڈرلی آسان، اس لیے چھُ یہِ رِکگنایز کرُن چھُ بڑٕ اِمپاٹنٹ۔ اگر تۄہہِ بوٚڑ کانٛہہ گرُپ چھُ، تَوے چھُسو وَنان کہِ ہر أکِس نفرس چھِنہٕ اینرجی لیول سیم آسان کِہیٖنۍ۔ There are some people who are prone to heat strokes. Suppose کانٛہہ نفر چھُ یُس ایلڈرلی چھُ آسان، ییٚمِس نہٕ ایڈیپٹیبِلٹی چھِ آسان، یُس نہٕ ایڈیپٹ چھُ آسان کوٚرمُت کِہیٖنۍ ٹُو اینوارمنٹ، تٔمِس منٛز چھِ زیادٕ پاسِبِلٹی آسان ہیٖٹ سٹروکٕچ۔ بہٕ چھُسو تۄہہِ مِثال دِوان، ییٚتہِ چھُ ییٚمہِ ساتہٕ یِم حٲج صٲب یِن یور، مکہ شریٖف یا مدینہ شریٖف، یِم چھِ وٕچھان وَتہِ وَتہِ چھِ آسان کلینرز چھِ آسان۔ یِم کلینرز چھِ آسان، یِم چھِ آسان بنگلہ دیشٕکۍ کلینرز یا پٲکِستانٕکۍ یا ہِندوستانٕکۍ کلینرز، یِم چھِ تاپَس منٛز کٲم کران۔ تہٕ مگر یِمن کیٛاہ چھُ آسان؟ یِمن چھُ آسان یِہوٚے کینٛہہ نَتہٕ کینٛہہ دٔج چھِ یِمن آسان سۭتۍ، کینٛہہ نَتہٕ کینٛہہ آب چھُ یِمن آسان سۭتۍ۔ یِمن چھُنہٕ ہیٖٹ سٹروک گژھان، یِمن چھُنہٕ ہیٖٹ سٹروک، زیادٕ تر چھِنہٕ أسۍ وٕچھان یِمن چھُ ہیٖٹ سٹروک گژھان کینٛہہ۔ زیادٕ چھُ گژھان ہیٖٹ سٹروک تِمن نفرن یِمن نہٕ کیلکُلیشن آسہِ کِہیٖنۍ کہِ کۭژاہ محنت چھِ کرٕنۍ۔ سو بہٕ چھُسو تَوے تۄہہِ وَنان، I am still saying کہِ عرفات کہِ دۄہ چھِ سٲری فرٛٮ۪ش آسان، because مِنُک دۄہ یُس آسان سُہ چھُ ایٖزِیَر ڈے۔ کیٛازِ مِناہَس منٛز چھُ گژھُن، پنٛنِس ٹٮ۪نٛٹَس منٛز بِہُن، تَتہِ چھُ جناب نٮ۪ماز پَرٕنۍ۔ اگر ٹٮ۪نٛٹ گرم تہِ آسہِ یا دۄہلیُک یُس چھُ سُہ دۄہلیُک یُس ٹایم چھُ، اگر سُہ اِنسان گُزارِ تہِ، تَتھ منٛز ہیٚکہِ ہا سُہ زیادٕ ترٛیش چٮ۪تھ یا یِم آبَس منٛز سوک کٔرِتھ ٹاوَلٕز، تَمہِ پَتہٕ ہیٚکہِ سُہ پوٗرٕ جِسمَس تہِ لَگٲیِتھ۔ تہٕ بیٚیہِ چھِ ٹاوَلٕز اَتھ منٛز چینج پٮ۪وان کَرٕنۍ، it's very important. ٹاوَل چھِ پٮ۪وان چینج کَرُن۔ سپوز کانٛہہ نفر چھُ، سُہ چھُ دَپان، "مےٚ گوٚو زیادٕ گرم۔" سُہ چھُ کانٛہہ تہِ ٹھنٛڈٕ آب آسہِ، تٔمِس چھُ، یِتھ پٲٹھۍ بَچَس چھِ أسۍ ٹیمپریچر والان، the same way is to be done with elderly. ییٖژاہ تہِ کوٗلِنٛگ گژھِ اِنِشَل، تیوٗتاہ چھُ بیٹر آسان۔ Initial cooling is very important. یہِ چھُنہٕ ویٹ کَرُن ٹِل I get exhausted. یُس اِنِشَل اِلنیسٕز چھِ آسان، اِنِشَل اِلنیسٕز چھُ، ہیٖٹ سٹروک چھُنہٕ ڈایریکٹلی گژھان کینٛہہ، یہِ گژھِ یاد تھاوُن۔ ڈایریکٹلی ہیٚکہِ نہٕ کانٛہہ نفر گٔژھِتھ، سُہ بیوٗٹھ تاپَس منٛز، تَتہِ گوٚو گرم تٔمِس، تٔمِس گوٚو ہیٖٹ سٹروک، نو۔ تٔمِس منٛز کیٛاہ چھُ گژھان؟ تٔمِس چھِ تھکاوٹ گژھان، تَتھ چھِ أسۍ وَنان ہیٖٹ ایٚگزاسشن۔ سُہ چھُ گرمی منٛز ایٚگزاسٹ ہیوٗ تھوڑا بہت گژھان۔ تَتھ منٛز چھُ سِمپل اکھ چیٖز کہِ تَتھ منٛز یوٗتاہ تہِ کولڈ لِکوِڈس چیٚیہِ، اگر اِنسان تَمہِ ساتہٕ پَکان آسہِ، اِنسانَس چھُ سایڈَس بِہُن، اینڈ پٔٹِکیوٗلرلی چھُ کوٗشِش کَرٕنۍ کہِ shade is very important. Shaded ایریاہَس منٛز چھُ سایڈَس روزُن، بِہُن چھُ۔ تَوَے چھُس بہٕ وَنان کہِ یُس 10th of ذی الحجہ چھُ، کیٛازِ کالہٕ پٮ۪ٹھَے آسیو تۄہہِ ٹٮ۪نشَن یہِ کہِ عرفاتُک دۄہ چھُ، عرفات دۄہ چھُ، تَمہِ پَتہٕ چھُ مُزدلفہ، مُزدلفہَس منٛز چھِ تَمہِ پَتہٕ یِم کامہِ کَرنہِ، تَمہِ پَتہٕ چھُ شیطان مٲرِتھ، تَمہِ پَتہٕ چھُ طواف خٲطرٕ گژھُن۔ سو یہِ چھُنہٕ ٹایم بیسڈ ایٚکٹِوِٹی گژھان۔ ییٚمہِ ساتہٕ یہِ ٹایم بیسڈ ایٚکٹِوِٹی چھِ گژھان، اَمہِ ساتہٕ چھُ سٲری چھِ ٹرٛاے کَران کہِ نہ سا أسۍ گژھو۔ اچھا، بیٛاکھ اَکھ چیٖز چھِ پرٛابلِم اَسہِ منٛز یہِ کہِ اَکھ یُس نفر یُس فِٹ آسہِ، یُس حٲج آسہِ، سُہ چھُ دَپان، "ہے، ژےٚ روٗدُے کَرنَے، مےٚ مۄکلو طواف تہِ کٔرِتھ۔" اَتھ منٛز چھُ تھوڑا بہت گژھان، مان مان چھِ گژھان، سُہ چھُنہٕ کَرُن کِہیٖنۍ، کیٛازِ ہر أکِس چھِ پَنُن پَنُن رِزٔرٕو۔ چھِ حظ ٹھیٖک؟ اَتھ منٛز چھُ shade, maximum shade is important. اچھا، بیٚیہِ دِمہٕ بہٕ اَتھ منٛز تۄہہِ اَکھ ٹِپ یہِ کہِ یُس عرفاتُک دۄہ چھُ، عرفات کِس دۄہَس، عرفاتَس منٛز یُس تُہۍ نارمل زیارت کٔرِو، ییٚمہِ ساتہٕ تُہۍ مکس منٛز ٲسِو، تُہۍ چھِو وٕچھان عرفاتَس منٛز چھُ جبلِ رحمہ چھُ، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ گٔژھِتھ، سُہ چھُنہٕ پرٛابلِم کینٛہہ، زیادٕ سٹیٖپ چھُنہٕ کینٛہہ۔ تہٕ بیٚیہِ چھُ مسجد نمرہ۔ بٹ بہٕ چھُسو وَنان، یہِ چھُنہٕ عرفہ، these are not یِم حجٕکۍ دۄہ، بہٕ چھُسو نارمل ڈیزٕچ کَتھ کَران۔ مگر ییٚمہِ دۄہ حجُک دۄہ آسہِ، حجُک دۄہ ییٚمہِ ساتہٕ تُہۍ ٹٮ۪نٛٹَس منٛز ٲسِو حظ، وَنس اینی حٲج یُس تہِ ٹٮ۪نٛٹَس منٛز آسہِ، أمِس چھُ یُس ظہر پَتہٕ یُس یہِ عبادت کَران چھُ مغربَس تام، سُہ چھُ پیٖک ٹایم آف گرمی تہِ آسان، پیٖک ٹایم آف عبادت تہِ آسان، پیٖک ٹایم آف ہر اکھ چیٖز آسان۔ مگر اَمہِ وقتہٕ چھِ واریاہ حٲج وَنان، دَپان چھِ، "ہے پَکھ سا، أسۍ ہسا گژھو مسجد نمرہ کُن۔" یا کانٛہہ چھُ وَنان، "بہٕ سا گژھٕ جبلِ رحمتَس پٮ۪ٹھ۔" سُہ چھُ ایٚوایِڈ کَرُن۔ وٕچھِو، مطلب، مےٚ وٲتۍ ییٚتہِ 12-13 ؤری کٲم کَران۔ ییٚمہِ ساتہٕ بہٕ تہِ حجَس گوس، بہٕ گوس تہٕ بہٕ تہِ روٗدُس ٹٮ۪نٛٹَس منٛز۔ ٹٮ۪نٛٹَس منٛز روٗدُس، ٹٮ۪نٛٹہٕ منٛز چھُس نہٕ بہٕ ہِلیومُت کینٛہہ حظ۔ چھا ٹھیٖک؟ زیادٕ کھۄتہٕ زیادٕ چھِ واریاہ حضرات کَران یہِ کہِ ییٚمہِ ساتہٕ 4-5 بَجان چھِ، تَمہِ ساتہٕ چھُ اِنسان تھوڑا بہت نٮ۪بَر نیران، تھوڑا بہت ایٚکسٹرٛا عبادت کَران اوپَن سَنَس منٛز۔ مگر اَمہِ وقتہٕ گژھِ نہٕ پَکُن کِہیٖنۍ۔ وۄنۍ زَن گوٚو، سپوز تۄہہِ چھُو 50 نفرَن ہُنٛد گرُپ، کیٛازِ اَمہِ وقتہٕ چھُو تۄہہِ شامَس مُزدلفہ تہِ گژھُن۔ 50 نفرَن ہُنٛد گرُپ چھُ، بہٕ چھُسو تۄہہِ مِثال دِوان حظ۔ زٕ نفر ہسا گٔے حظ مسجد نمرہ کُن یا تِم گٔے جبلِ رحمتَس کُن۔ ییٚمہِ ساتہٕ تِم واپَس یِن، it is impossible یِم ہٮ۪کَن لوکیٹ کٔرِتھ پَنُن ٹٮ۪نٛٹ۔ It's very difficult. تَمہِ سۭتۍ چھُ اَکھ چیٖز گژھان، اَکھ چھُ تِمَن پَنُن ٹٮ۪نٛٹ راوان، یورٕ چھُ گرم آسان۔ تَمہِ ساتہٕ چھُ تِمَن میجارٹی چھُ عرفاتُک ہیٖٹ سٹروک is because یہِ چھِ پَنٕنۍ سُہ، یِم چھِ وَنان کہِ نہ، اَسہِ ہسا چھُ ضروٗری تور کھسُن۔ کیٛازِ اگر تُہۍ پرٛٲنۍ کِلِپٕس وٕچھو آف حج، تَتھ منٛز وٕچھو جبلِ رحمت چھُ آسان فِل گوٚمُت، پٮ۪ٹھٕ چھُ آسان سُہ کَوَر کوٚرمُت بالکل وایِٹ، کیٛازِ تَتھ منٛز چھِ آسان سٲری کھٔتمٕتۍ آسان کَتھ پٮ۪ٹھ؟ جبلِ رحمتَس پٮ۪ٹھ۔ It is not a part of a sunnah کہِ تۄہہِ یِیو نہٕ، مطلب، تُہۍ چھِو پنٛنِس ٹٮ۪نٛٹَس منٛز، تُہۍ چھِو عرفاتَس منٛز، تۄہہِ چھُو وقوٗف عرفات یِوان، تۄہہِ چھُو نہٕ کٕہٕنۍ مجبوٗری تُہۍ گٔژھِو جبلِ رحمت یا تُہۍ گٔژھِو مسجد نمرہ۔ تُہۍ ہیٚکِو پنٛنِسٕے مسجد منٛز، پنٛنِسٕے خیمَس منٛز ہیٚکِو تُہۍ نٮ۪ماز پٔرِتھ۔ اَمہِ ساتہٕ چھُو تۄہہِ نٮ۪بر گژھُن ایٚوایِڈ کَرُن، that is very important. یُس عرفاتُک ڈے چھُ۔ نیکسٹ ڈے چھُ ہر أکِس نفرَس چھُ یی گژھُن اور فار مُزدلفہ یا جمرات چھُ تِمَن کَرُن، مِنا چھُ تِمَن گژھُن۔ That is the time کہِ ییٚمہِ ساتہٕ چھُ یِمَن چھُنہٕ مان مان آز کَرٕنۍ کِہیٖنۍ کہِ نہ، مےٚ سا چھُ طواف کَرُن۔ نو، تۄہہِ چھُو دَپُن کہِ نہ سا، مےٚ چھُ واپَس یُن۔ جمرات کٔر، اگر تۄہہِ باسیو تُہۍ چھِو ایٚگزاسٹ، تُہۍ روٗزِو سایڈَس۔ ییٖتیٛاہ تہِ پُلیٖس یِم آسَن سایڈَس، ہر أکِس پُلیٖس وٲلِس چھُ آسان سُہ اَتھَس منٛز چھُ سُہ آسان، سُہ ہینٛڈ چھوٚک چھُ آسان، سُہ ییٚمہِ سۭتۍ آب چھَکان چھُ، سُہ چھُ کی اَکھ آسان۔ It's very important. ہر أکِس یُس تہِ سپوز کمرس منٛز چھُ ژور پانٛژھ نفر، یِم اِکوَٹے روزن پوٗرٕ سفرس منٛز، یِمن گژھِ سُہ اکھ سُہ اَنُن، سُہ پمپ یُس آسان چھُ آبُک، سُہ گژھِ یوٗز کرُن۔ سو بیسِکلی چھُ وٕچھُن پٔٹِکیوٗلرلی یُس ایلڈرلی نفر آسہِ، he has to take a، مطلب یہِ دٮ۪ماغس منٛز تھاوُن کہِ نہ، کانٛہہ نفر چھُنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ، he needs wheel chair. So wheel chair گژھِ سۭتۍ آسٕنۍ۔ وۄنۍ زَن دَپہِ کَتہِ اَنہٕ ویٖل چِیَر، ویٖل چِیَر چھِ ییٚتہِ ایویلیبٕل۔ سُہ گوٚو یوٗت ایٚگزٲرٹ کَم کَرِ، یوٗت سَن ایٚکسپوجَر کَم تھایہِ، یوٗت لِکوِڈ زیادٕ تھایہِ، that are the key for stroke prevention. باقٕے گوٚو ہیٖٹ ایٚگزاسشَن چھِ گژھان، ہیٖٹ ایٚگزاسشَن چھِ رِؤرسِبٕل۔ وۄنۍ گوٚو ہیٖٹ سٹروکَس چھُنہٕ کھوژُن ٹٮ۪نشَن کِہیٖنۍ، چھُ اَکھ الارمِنٛگ چیٖز آسان کہِ برونٛہہ اوس آسان ہیٖٹ سٹروکَس منٛز واریاہ زیادٕ ڈیتھس ٲس گژھان، مگر وۄنۍ چھُنہٕ تہِ چیٖز کِہیٖنۍ۔ اگر أرلی اِنٹرویٖن کَرو، we have 100% success rates with heat stroke patients. جزاک اللہ۔ تۄہہِ چھا سر ٹایم وٕنکیٚس پارٹِسپٮ۪نٛٹ سٕنٛدۍ سوال کرُن؟ I have time, I have time, no problem. بیٛاکھ چیٖز اوس مےٚ سوال رَٹنہٕ برونٛٹھ وَنُن سر کہِ مے بی وٕنکیٚس آسہِ ٹایم تۄہہِ کَم، پارٹِسپٮ۪نٛٹَن تہِ آسہِ ٹایم کَم، کیٛازِ لیٹ گوٚو۔ أسۍ ہٮ۪کو پگاہ یا بیٚیہِ کُنہِ دۄہ بیٚیہِ اکھ سیشن کوسچن آنسر نٕے یوت خٲطرٕ رٔٹِتھ، کیٛازِ واریاہَن چھِ آسان پَنٕنۍ پٔرسنل ہیٚلتھ پرابلمز، تِم یژھی آسان تۄہہِ سۭتۍ کنسلٹ کرُن یا باقٕے چیٖز۔ پگاہ یا بیٚیہِ ساتہٕ۔ جزاک اللہ۔ No problem. پارٹِسپٮ۪نٛٹَن ترٛاو مےٚ مایِک یَلہٕ، یُس ڈاکٹر صٲبَس سۭتۍ سوال، ڈاکٹر صٲبَس کینٛہہ پرٛژھُن چھِ یَژھان، تِم ہٮ۪کَن پرٛژھِتھ حظ۔ اَکھ اَکھ کٔرِتھ کٔرِو زیو کوٗشِش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جناب، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، شکر الحمدللہ۔ ڈاکٹر صاحب، فرسٹ آف آل، آپ کا بہت بہت شکریہ کہ آپ نے ہمیں اتنا اچھا سب کچھ بولا۔ تو میری پرسنل ایک یہ پرابلم ہے، ایک تو میں یہ نہیں لکھ پائی، آپ نے بولا تھا جو بی پی پیشنٹ ہے، میرے کو نارمل ہی ہوتا ہے، لیکن میں لیتی ہوں ٹیلواسٹ 20، روز لیتی ہوں۔ تو پھر بھی مجھے نارمل ہوتا ہے۔ مجھے آپ نے بولا تھا نا، اگر اس میں کوئی پرٹیکولر کف سیرپ لینا ہوتا ہے، تو پلیز آپ مجھے اس کو، یہ ایک تو وہ بولیے جو بی پی پیشنٹ کے لیے ہوتا ہے۔ میں بتا دوں، کوئی بھی کف سیرپ جس میں سوڈو ایفیڈرین ہوتا ہے، وہ نہیں لینا چاہیے۔ سر، کیا؟ کانٛہہ تہِ کف سیرپ، سوڈو ایفیڈرین، سوڈو ایفیڈرین۔ سوڈو، سر، یہ P سے آتا ہے؟ P سے، P سے، P سے، PSEUDO، pseudo ephedrine, وہ اوائڈ کرنے چاہیے۔ ایفیڈرین جس میں ہوگا، وہ نہیں لانا ہے۔ ہاں، سوڈو ایفیڈرین اور ایفیڈرین اگر ہوگا کف والا، وہ نہیں لینا چاہیے۔ جی، جی سر۔ باقی ہم لا سکتے۔ ہاں، باقی کف کے لیے بڑا اچھا ہے، جیسے یِم چھِ یِوان، ایلیکس لوزنجز چھِ یِوان، ایلیکس لوزنجز۔ ایلیکس، یہ ہمیں بھی لگے گا، ایلیکس لوزنجز، کیا سر؟ ہاں، ہاں، ایلیکس لوزنجز چھِ یِوان کف خٲطرٕ، تِم تہِ لوزنجز، لوزنجز چھِ آسان بالکل یِتھ پٲٹھۍ سٹریپسل چھُ آسان، تِتھے پٲٹھۍ چھُ آسان یہِ ایلیکس۔ جی سر۔ باقی گژھِ سوڈو ایفیڈرین should be avoided اگر کانٛہہ ہائپرٹینسو آسہِ۔ We should avoid. جی سر، اور یا اگر کوئی کارڈیک پیشنٹ ہوگا، اگر کٲنٛسہِ تہِ ہارٹٕچ پرابلم آسہِ، ہارٹٕچ پرابلم والٮ۪ن، بیٚیہِ بلڈ پریشر پرابلم والٮ۪ن، یِمن دۄن گژھِ سوڈو ایفیڈرینس ایوایڈ کرٕنۍ، کیازِ یِم چھِ فضوٗلس، یِم چھِ ہارٹ ریٹ تہِ بڑاوان، یِم چھِ بلڈ پریشر تہِ بڑاوان۔ اگر تۄہہِ آلٹرنیٹ چھُو، تۄہہِ alternate available, so why to take these medication? سر، دوسری بات یہ کہ میری کچھ ٹائم سے نی پرابلم ہے، تو سر، اس کے لیے کیا کر سکتے ہیں؟ نی کیپ لگائیں، کیا کریں آپ پلیز؟ دیکھیں، میں شاید یہ کہنا بھول گیا کہ کم سے کم حج کے ٹائم، جیسے ہم اسمارٹ واچ پہنتے ہیں آج کل، بہت سارے لوگ اسٹیپس کاؤنٹ کرتے ہیں، تو آن این ایوریج ڈیلی میں آپ کو 5000 تو اسٹیپس چلنے ہی چلنے ہیں، یہ آپ یاد رکھو۔ جی سر، جی سر۔ 5000 steps should be average. ایک حاجی چلنا چاہیے، آج سے اسٹارٹ کرنا چاہیے۔ یہ آپ ٹارگیٹ بنا لو، جو 5000 پہلے ہی چلتا ہے، اس کو 10,000 چلنے چاہیے۔ اب اگر آپ کو نی پرابلم ہے، اگر آپ کو نی پرابلم ہے، آپ کو سب سے پہلے یہ ہے کہ آپ جو یہ نی سپورٹ ہوتے ہیں نا، جی سر، نی سپورٹ، ہاں، نی سپورٹ آپ کو ساتھ رکھنا چاہیے ہر وقت ادھر۔ جی، جی سر۔ ٹھیک ہے، نی سپورٹ آپ ساتھ رکھو۔ لوکل جو بھی آپ کا جو، جیسے وہ ڈیکلوفینیک جیل آتا ہے، وووران جیل آتا ہے، وہ آپ ساتھ رکھو۔ جی سر۔ اور اوائڈ آپ کرو بینڈ کرنا، نمبر 1۔ جی سر۔ اگر آپ نماز پڑھتے ہو، نماز کے ٹائم اگر آپ چیئر یوز کرتے ہو، جی سر۔ تو وہ آپ کنٹینیو یوز کرو، لیکن اس کے بعد سپوز آپ حرم جاتے ہو، آپ کو چیئر چلانا مشکل ہو جائے گا، ٹھیک ہے؟ جی، جی سر۔ تو اس ٹائم پر آپ کو پرابلم نہیں ہے، کیونکہ آپ کو حرم میں بھی بہت چیئرز ملتی ہیں۔ جی۔ لیکن اگر آپ بولتے ہو کہ نہ، مےٚ چھُنہٕ تسلی مِلان کِہیٖنۍ کُرسی پٮ۪ٹھ، مےٚ سا چھُ بِہُنُے، مطلب، مےٚ چھُ سجدٕ دیُنُے ضروٗری۔ تو آج کل یہاں بھی آج کل آتے ہیں چھوٹے وہ، انشاءاللہ شیئر کروں گا اس کے پکچرز، وہ چھوٹے ایک راڈز آتے ہیں، بینڈ راڈز ہوتے ہیں، سیٹ ہوتی ہے، تو جس کو بھی نی پرابلم ہوتی ہے، سُہ چھُ ہٮ۪کان سجدٕ تہِ کٔرِتھ، سُہ چھُنہٕ بالکل، سُہ چھُ اصل اکھ چیٖز۔ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس ڈِسکرایب کٔرِتھ کِہیٖنۍ، بٹ سُہ چھُ اکھ لیٹسٹ اکھ چیٖز آمُت۔ So it is helpful. یِم نفر یِم چھِ، مطلب، یِمن نی پرابلم چھِ، بیٚیہِ گژھِ ایوایڈ کرُن گرس منٛز تہِ، اگر چھُ ہیوٚر تہٕ ہیوٚر بۄن چھُ ایوایڈ کرُن، مطلب، سٹیر چھُ ایوایڈ کرُن۔ تہٕ بیٚیہِ اگر زیادٕ پرابلم چھِ گژھان طوافس منٛز، یِتھ پٲٹھۍ مےٚ تۄہہِ گۄڈٕ تہِ ووٚنمُت، یا تہِ چھُ تۄہہِ ہایر کرُن کانٛہہ نفر یُس تۄہہِ ویٖل چیر یوٗز کرِ، اگر گرُک آسہِ، ادروایز چھُ مطلب تَتہِ چھِ فری ویٖل چیر تہِ چھِ ایکسیس آسان۔ بیٚیہِ ما چھُ کٲنٛسہِ کانٛہہ سوال حظ؟ مےٚ چھُ ڈاکٹر صٲب اَتہِ کوسچن پرٛژھمُت کہِ مےٚ چھِ گرمہٕ سۭتۍ گژھان مایگرین، بہٕ چھُس پتہٕ کھٮ۪وان نیکس ڈام 500۔ تہٕ ایون اگر ونٛدس تہِ تھوڑا وٕشنیر آسہِ، مےٚ چھُ کلہٕ دود کران۔ تہٕ یہِ چھا اوکے؟ بہٕ کیٛاہ کرٕ؟ مایگرین چھُ یوٗجولی، گژھِ یاد تھاوُن، مایگرین چھُ پریسپِٹیٹ گژھان کینٛہہ ایکٹیوِٹیٖزو سۭتۍ۔ سُہ گوٚو یہِ کہِ اگر تۄہہِ، یِتھ پٲٹھۍ مےٚ گۄڈَے اَمہِ برٛونٛہہ عرض کوٚر یہِ کہِ تۄہہِ چھُو پَنُن، ییٚمہِ ساتہٕ تُہۍ مکس منٛز تہِ ٲسِو، تۄہہِ چھُو پَنُن اَکھ شیڈوٗل تھاوُن۔ تَتھ شیڈوٗل نِش گژھِ نہٕ زیادٕ تر ہِلُن کینٛہہ۔ مایگرینَس منٛز اگر روٹیٖن چینج گژھِ، مایگرین چھُ پریسپِٹیٹ گژھان۔ سپوز اتھ منٛز چھِ نِندٕر کم گژھان یا اوور ایگزرشن گژھان یا کُنہِ ساتہٕ نِندٕر زیادٕ تہِ گژھان یا کُنہِ ساتہٕ چھِ واریاہ نفر فون تہِ چھِ وٕچھان۔ کُنہِ ساتہٕ چھُنہٕ یہِ مایگرین آسان کینٛہہ، کُنہِ ساتہٕ چھُ گردنہِ ہُنٛد دود آسان، that أسۍ چھِ ونان یہِ چھُ مایگرین۔ تہٕ دوا گژھِ سۭتۍ تھاوُن، دوا is not an issue. Migraine is a common thing. تہٕ یہِ چھُنہٕ اکھ سُہ خطرناک چیٖز چھُنہٕ کینٛہہ کہِ یُس سُہ جان لیوا چیٖز چھُنہٕ، مایگرین چھُنہٕ جان لیوا کِہیٖنۍ۔ تہٕ ہایڈریٹ تھاوُن پَنُن پان ٹھیٖک، ژامَن کَرٕنۍ ایوایڈ، چیٖز سۭتۍ چھُ تھوڑا مایگرین چھُ گژھان، پریسپِٹیٹ چھُ مایگرین گژھان۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ سر، مےٚ حظ چھُ عرض یِتھ کٔنٮ۪تھ کہِ مےٚ حظ چھُ روزان بی پی واریاہ لو گژھان، واریاہ زیادٕ لو، 90 بائی 60 یا بِلو that. ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تَتھ حظ چھُ ریٖزن یہِ کہِ مےٚ چھُ سٹامک اِشوٗز کینٛہہ حظ، اَکھ چھُ ہیٹس ہرنیا، بیٚیہِ حظ چھُ السریشن۔ تہٕ مےٚ حظ چھُنہٕ بَناوُن، مطلب، کھیوٚن چیوٚن ٹھیٖک پٲٹھۍ کِہیٖنۍ، تِکیٛازِ مےٚ چھُ گژھان اِنڈایجسشن پرابلم۔ تَتھ صوٗرتَس منٛز کیٛاہ حظ کَرٕ بہٕ؟ وٕچھِو، گۄڈٕنیُکُے چیٖز یُس تۄہہِ ووٚنوُ، بی پی چھُ لو، بی پی لو چھِنہٕ کٕہٕنۍ کنڈِشن۔ چھِ حظ ٹھیٖک؟ یہِ تھٲیِو تُہۍ دٮ۪ماغ منٛز، کٔڑِو تُہۍ یہِ۔ بی پی لو گوٚو، بہٕ ہٮ۪کہٕ یہِ چیٖز ؤنِتھ کہِ it is a healthy heart. چھا ٹھیٖک؟ It is a healthy heart. یہِ چھُ نارمل اکھ چیٖز۔ واریاہ نفر چھِ یِمن normal base line blood pressure چھُ آسان 100 بائی 60، 90 بائی 60۔ اس لیے چھُنہٕ یہِ دٮ۪ماغس منٛز تھاوُن کہِ مےٚ چھُ بی پی لو آسان۔ یہِ چھُ تۄہہِ نارمل بی پی۔ چھِ حظ ٹھیٖک؟ نہ، ایکچُلی چھُ گژھان، مےٚ چھُ کَلَس کران واریاہ دود تَمہِ وقتہٕ پَتہٕ برونٛہہ پٔتۍ کِنۍ۔ نہ، نہ، مےٚ توٚر فِکرِ۔ کیٛازِ کہِ بی پی اگر ہاے گژھِ، تیٚلہِ گژھِ کَلَس دود۔ بی پی اگر لو گژھِ، تیٚلہِ یی نہٕ کَلَس دود کینٛہہ، تَتھ منٛز چھُ تھوڑا بہت گیوٗر ہیوٗ یِوان۔ مگر کَلَس گژھِ نہٕ یوٗجولی، اَمہِ سۭتۍ گژھِ نہٕ زیادٕ دود کَرِ نہٕ کینٛہہ۔ سو لو بی پی، یہِ تھٲیِو تُہۍ دٮ۪ماغَس منٛز کٔڑِتھ، تۄہہِ چھُ لو بی پی۔ دوٚیِم چیٖز گوٚو، یُس تۄہہِ ہایٹس ہرنیا چھُ، ہایٹس ہرنیا خٲطرٕ چھُ اکھ چھُ تۄہہِ نارمل، تُہۍ یُس پینٹوپرازول دوا کھٮ۪وان چھُ، بیٚیہِ چھُ اکھ دوا یِوان، تَتھ چھُ ناو رِفلکس فورٹ، رِفلکس فورٹ۔ اچھا، رِفلکس۔ رِفلکس فورٹ، یہِ تھٲیِو لیکھِتھ، یہِ چھُ بَڑٕ اَصٕل، یہِ چھُ ڈاکٹر ریڈیزُک چھُ یہِ رِفلکس فورٹ۔ یہِ گژھِ سۭتۍ حظ تھاوُن، اَمِچ یہِ بٲتلہٕ گژھن سۭتۍ تھاوُن۔ بیٚیہِ گژھِ پَنُن یُس پینٹاپ ڈی ایس آر چھُ، پینٹاپ ڈی ایس آر گژھِ سۭتۍ تھاوُن۔ کھٮ۪نہٕ پَتہٕ گژھِ نہٕ اِمِجیٹلی شۄنٛگُن کِہیٖنۍ۔ یہِ چھُ تۄہہِ اِمپاٹنٹ چیٖز، کیازِ تۄہہِ چھُو رِفلکس سِمپٹمز، تۄہہِ آسِوٕ کُنہِ ساتہٕ سُہ گرٛٮ۪کھ کھسان ہیوٚر کُن حظ۔ اہن حظ، سُہ گژھِ ایوایڈ کَرُن۔ کھٮ۪نہٕ پتہٕ گژھِ نہٕ اِمیٖجیٹلی شۄنٛگُن کینٛہہ۔ السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، مےٚ چھُ عرض، چوٗنٛکہِ already we have been vaccinated. اہن حظ۔ ہیلو، بوزان چھُو؟ اہن حظ، اہن حظ، بہٕ چھُس بوزان۔ We have been vaccinated. پتہٕ چھِ تتہِ آسان مدینہ شریف یا مکہ شریف لگان چھِ تِم میڈیکل کیمپس، تِم تہِ چھِ دِوان ویکسِنیشن۔ اہن حظ۔ اَسہِ پَزِ اَتھ سُہ ویکسِنیشن کَرُن؟ اگر کَرو تہٕ تَمہِ سۭتۍ چھُ یا تہِ کھسان فیٖور یا چھُ گژھان ہیلتھ گژھان تھوڑا یہِ اِمبیلنس ہیوٗ، whether we should take that or not. سُہ چھُ ڈِپینڈ کران تُہنٛز پالیسی کیٛاہ چھِ۔ If it is a government policy, وٕچھِو، بہٕ وَنو اکھ چیٖز۔ سپوز بہٕ زَن چھُس ییٚتہِ ہاسپِٹلَس منٛز، اَسہِ چھُ حج چھُ یِنہٕ وول آسان، چھِ حظ ٹھیٖک؟ ٹھیٖک۔ اَسہِ چھُ ہاسپِٹلَس منٛز وَنان یہِ کہِ یہِ ویکسِنیشن is mandatory. ٹھیٖک۔ اگر اَسہِ یہِ روٗل آو ہاسپِٹلَس منٛز کہِ this is mandatory, that means it is mandatory, یہِ چھُ کَرُن تیٚلہِ۔ No, no, we have taken that. Here we have taken that. If you have taken, تۄہہِ گژھِو تَمیُک سرٹیفکیٹ آسُن سۭتۍ کہِ تۄہہِ کر چھُ یہِ vaccination. That is with us. But I want to know that in case we see somewhere in Medina, somewhere in Makkah Sharif, the medical camp, they insist everybody to come and take the vaccination. Is it that sometimes we should take it or not? Or we should avoid? اگر یہِ انفلوئنزا ویکسِنیشن چھُ، which is already تۄہہِ چھُو وِدِن 4 منتھس، 5 منتھس چھُو تۄہہِ کوٚرمُت، there is no need. تُہۍ ہیٚکِو تِمن سرٹیفکیٹ ہٲوِتھ، we have been vaccinated. So why you have to argue with them? You have to tell them, اگر أسۍ آلریڈی ویکسِنیٹڈ چھِ، why we need vaccination? We have already been vaccinated. Why there is need for double vaccination? مگر یہِ چھُ وٕچھُن، یِم چھا تۄہہِ انفلوئنزا ویکسِنیشن دِوان کِنہٕ میننجایٹس ویکسِنیشن دِوان؟ یہِ چھُ تۄہہِ وٕچھُن۔ اچھا، اچھا۔ بہٕ وَنو تۄہہِ ڈاکٹر صٲب، 2 years back I was for the Umrah. اَسہِ اوس تَمہِ وقتہٕ عمرہ والٮ۪ن چھِنہٕ ویکسِنیشن آسان کَرُن کینٛہہ۔ اَسہِ تِمو تَتہِ لوٚگ کیمپ، أسۍ ٲسۍ تَمہِ ساتہٕ مدینہ شریٖفَس منٛز، مسجد غمامہ چھِ تَتہِ، تَتھ ییٚمہِ سایڈَس لوٚگ۔ تِمو کریو اَسہِ اِنسِسٹ، بٹ اَسہِ اوس وۄنۍ دۄیہِ دُہۍ نیرُن، اَسہِ دوٚپ فیٖور شیٖور ما کھسہِ، سُہ کَرِ problem. You avoided. We avoided that. Particularly infection چھُ گژھان، یُس تُہۍ وٕنۍ ٲسِو وَنان، تَتہِ چھُ انفیکشن گژھان، چھٲتۍ چھِ گژھان خراب، زُکام چھُ گژھان، sometimes it takes 10-15 days to recover. تَوے چھُسو بہٕ تۄہہِ اکھ چیٖز وَنان، یِم حجِکۍ یِم 5 ڈیز بِفور حج، تۄہہِ چھُو پَنٕنۍ اینرجی لیول سیو کَرٕنۍ۔ تۄہہِ چھُو نہٕ اورٕ یورُک کھیوٚن کِہیٖنۍ، تۄہہِ چھُو ہایڈریٹ تھاوُن so that on the big day you are fit and healthy، انشاء اللہ۔ Yes, sir. السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب۔ اہن حظ۔ ہیلو۔ آ، بوزان چھُس، بہٕ حظ بوزان۔ اگر حظ، اَتہِ چھُنہٕ حظ مطلب تاپھ آسان زیادٕ حظ؟ اہن حظ، آ۔ اگر تاپھس منٛز کلس یا دود وود کرِ نہ حظ، یا تپھ وپھ چھِ محل آسان کھسنُک، أسۍ ہٮ۪کوا حظ نایسِب اَتھ خٲطرٕ یا پیرسٹمال یور سۭتۍ تُلِتھ؟ پیرسٹمال تُلِو تُہۍ سۭتۍ، مگر ساروی کھۄتہٕ چیٖز یُس تاپھ سۭتۍ یُس کلس دود چھُ کران چھُ، تَتھ گوٚو گۄڈٕنیُکُے چیٖز، یہِ تاپھ چھُ ایوایڈ کَرُن۔ It's بَڑٕ ضروٗری چھُ۔ تۄہہِ گژھیو، وٕچھو بہٕ اَکھ چیٖز وَنان یہِ کہِ سُہ گوٚو یہِ کہِ یِم تۄہہِ نارمل ڈیز آسان چھُ، حجِکۍ یِم نارمل ڈیز چھِ آسان، واریاہ نفر چھِ ٹوٗپۍ لگاوان، واریاہ نفر چھِ آسان ٹوٗپۍ لگٲیِتھ، واریاہ نفر چھِ آسان کیپ لگٲیِتھ۔ سُہ چھُ بَڑٕ ضروٗری۔ اَمہِ سۭتۍ چھُو تۄہہِ سن ایکسپوجر چھُو تۄہہِ کم گژھان، نمبر 1۔ نمبر 2، یوٗجولی گژھِ، مطلب، کٲشِر چھِنہٕ یوٗز ٹُو اَتھ آسان کِہیٖنۍ کہِ یِم چھِ گاگل لگاوان۔ یہِ گاگل چھُ بَڑٕ ضروٗری اَکھ چیٖز۔ ٹھیٖک حظ، کرٛہِنۍ گاگل۔ کرٛہِنۍ گاگل۔ ترٛیٚیِم چیٖز چھُ اِمپاٹنٹ، کانٛہہ نفر چھُ یُس ایلڈرلی چھُ آسان، یِمن چھُنہٕ، سپوز یِم چھِ قرآن شریٖف پَران، اَمہِ وقتہٕ چھُنہٕ یِمن آسان، یِمن چھُنہٕ وۄتھان کہِ یوٚتام نہٕ یِم سُہ ریٖڈِنٛگ گلاس لگاوَن کِہیٖنۍ۔ ریٖڈِنٛگ گلاس گژھِ یِمن سۭتۍ آسُن، مگر اکھ نہٕ کِہیٖنۍ، زٕ گژھن آسٕنۍ۔ 2 منٹ کے لیے ییٚمہِ ریٖڈِنٛگ گلاس سۭتۍ یِم پَران چھِ، پگاہ زَن پھُٹ سُہ۔ پگاہ زَن پھُٹ سُہ ریٖڈِنٛگ گلاس، تَمہِ پَتہٕ کوٚت گٔژھِو تُہۍ؟ تَمہِ پَتہٕ چھُو تُہۍ ضروٗری کُن نَتہٕ کُنہِ جایہِ گژھُن، تۄہہِ گٔژھِو پَتہ آسٕنۍ آپٹِشَن کَتھ جایہِ چھُ، تہٕ تۄہہِ چھُو تَتھ منٛز خرچہٕ زیادٕ گژھان۔ تَمہِ پَتہٕ چھُو تۄہہِ ریٖٹیسٹ کَرُن۔ ٹھیٖک حظ، یَتھ چھُنہٕ پَرنُے، نَتہٕ چھُ ژھانٛڈُن گِلاس۔ آ، بیٛاکھ اکھ چیٖز چھُ، بیٛاکھ اکھ چیٖز اِمپاٹنٹ، سُہ گوٚو یہِ کہِ وٕچھِو، ییٚتہِ چھِ روٗلٕز آسان۔ روٗلٕز گٔے یہِ کہِ سپوز، مےٚ چھُ یہِ میجارٹی وٕچھمُت، اینڈ لاسٹ یِیر تہِ، اکھ زٕ ؤری برونٛہہ تہِ گٔیاو اَسہِ، مےٚ چھُ أکِس حٲجِس تٲکیٖد کوٚرمُت، ہے، سڑک ٲسۍ ژٕ کرٛاس کران، وٕچھِتھ گۄڈٕنٮ۪تھ۔ اَسہِ منٛز چھُ تھوڑا بہت، أسۍ چھِ کٲشِر کران کٲم، ییٚمہِ ساتہٕ أسۍ اورٕ وٕچھو گٲڑۍ یِوان، تَمے ساتہٕ چھِ أسۍ روڈ کرٛاس کران۔ تَمے ساتہٕ تُلو ٹوٹھ، اَہَن حظ۔ تَمے ساتہٕ چھِ وَنان پَکھ پَکھ اَسہِ، کیٛازِکہِ گرُپ درٛاو۔ یہِ چھُ بَڑٕ اِمپاٹنٹ اَکھ۔ لاسٹ ٹایم ہٮ۪کو تۄہہِ بہٕ ؤنِتھ یہِ کہِ مےٚ اوس اَکھ کٲشُر حٲج حظ، تٔمِس چھُ ایٚکسِڈنٹ گوٚمُت کر؟ 5 کِنہٕ 6 ذی الحجہ، 5 یا 6 ذی الحجہ گوٚو تٔمِس ایٚکسِڈنٹ۔ 5 یا ذی الحجہ اوس تٔمِس فریکچر، سُہ اوس نوٗر ہسپتالَس منٛز ایڈمِٹ۔ تَمہِ پَتہٕ چھُ سُہ سپیشل ایمبولینس منٛز واتنومُت کوٚت؟ عرفات۔ اس لیے چھِ کوٗشِش کَرٕنۍ کہِ روڈ چھُ کرٛاس، سپوز تۄہہِ چھُ گرُپ چھُ تۄہہِ، روڈ یہِ چھُ ہٮ۪س سان وٕچھُن، روڈ چھُ کرٛاس کَرُن یَتھ زیبرا کرٛاسِنٛگ آسہِ۔ بیٚیہِ ییٚمہِ ساتہٕ ریڈ لایٹ آسہِ۔ بیٚیہِ یہِ چھُ خاص دھیان تھاوُن اَتھ منٛز، کیٛازِکہِ ییٚتہِ ییٚمہِ ساتہٕ یُس تۄہہِ نارمل تہِ یُس تۄہہِ روڈ چھُ، یُس عزیزیَس نیٚبرٕ کَنۍ یُس روڈ چھُ، سُہ چھُ بیسِکلی اَکھ ہاے وے اَکھ۔ ییٚمہِ ساتہٕ تُہۍ اَتھ جایہِ کرٛاس چھِو کَران، اَتھ جایہِ چھِ بَڑٕ فاسٹ ہٮ۪کان گاڑِ پٔکِتھ۔ اَمہِ چیٖز سۭتۍ چھُ بَچُن حظ، اَمہِ چیٖز سۭتۍ چھُ بَچُن۔ ٹھیٖک حظ چھُ۔ نہ حظ، اَسہِ حظ ووٚن یہِ، مطلب، یہِ تَپھ وَپھ اگر کھسہِ، تَمہِ خٲطرٕ ہٮ۪کوا أسۍ نایسِپ وغیرہ تُلِتھ؟ آ، سُہ تُلِو تُہۍ سۭتۍ۔ تۄہہِ فرموو سورُے اَصٕل، مگر یہِ اَمیُک ؤنِو۔ آ، پیرسٹمال کھیٚیِو تُہۍ، اَتھ چھُنہٕ پَرواے کِہیٖنۍ۔ سُہ نایسِل یُس چھُ، تَتھ منٛز چھُ نِموسُلایڈ آسان، بہتر چھُ پیرسٹمال۔ پیرسٹمال چھُ، یُس یہِ ڈولو چھُ، ڈولو چھُ بہتریٖن۔ ٹھیٖک حظ، ٹھیٖک حظ۔ شُکریہ سر، شُکریہ سر۔ ڈاکٹر صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، ایٚکچُؤلی چھُ مےٚ سلیپ ڈِس آرڈر۔ یُس یہِ میڈِسن چھُ مےٚ، بہٕ ہٮ۪کہٕ پانَس سۭتۍ تُلِتھ یَتھ بیگَس منٛز حظ، یُس جہازَس اَندَر أسۍ نِمو وِتھ پرٛسکرٛپشن؟ مےٚ چھُنہٕ یاد کینٛہہ، سلیپ ڈِس آرڈر چھُ تہٕ مطلب تَمہِ خٲطرٕ چھُ مےٚ میڈِسن حظ سُہ بہٕ کھٮ۪وان۔ نہ، یُس سلیپ ڈِس آرڈر چھُ، اَتھ منٛز چھُ اَکھ میڈِسن آسان، تَتھ چھِ وَنان میلٹونِن۔ اہن حظ۔ اَکھ سلیپ ڈِس آرڈر چھُ آسان، تَتھ منٛز چھِ واریاہ ڈاکٹرز پرٛسکرایب کران میلٹونِن۔ اگر میلٹونِن یوت چھُ، میلٹونِن چھُ ییٚتہِ تہِ بَنان تہٕ میلٹونِن ہیٚکہِ اِنسان کیری تہِ کٔرِتھ۔ مگر اگر تۄہہِ اَتھ منٛز ایلپروزولام چھُ، یا اَتھ منٛز اگر ڈایزِپام چھُ، یا اگر اَتھ منٛز لورازِپام چھُ، یِم چھِ ترٛیٚشوَے نِندٕر کھالنٕکۍ دوا، یِم چھِ controlled medication according to the Saudi government، یہِ چھُ نارملی الاوُڈ آسان کینٛہہ۔ بٹ اگر تُہۍ آلریڈی کھٮ۪وان چھِو، تۄہہِ گژھِو پرٛسکرٛپشن آسُن کٲنٛسہِ ڈاکٹر سُنٛد، سُہ پرٛسکرٛپشن گژھِ آسُن سٹیمپ کٔرِتھ حظ۔ آ، سُہ گژھِ سٹیمپ کٔرِتھ آسُن کہِ تُہۍ چھِو یہِ دوا کھٮ۪وان، پٮ۪ٹھٕ گژھِ آسُن ڈایگنوسِس لیکھِتھ، تۄہہِ چھُو سلیپ ڈِس آرڈر۔ بیٚیہِ گژھِ اَنُن تیوٗتاہ بلکس منٛز کہِ تۄہہِ گژھیو ییٚتیُک رٮ۪تھ نیرُن۔ اگر تُہۍ رٮ۪تس خٲطرٕ ییٚتہِ چھِو، جی سر۔ تۄہہِ گژھیو رٮ۪تٕچ سپلاے آسٕنۍ سۭتۍ حظ۔ سر، ٹھیٖک چھُ، یہِ چھُ ڈاکٹر ماجد صٲبُن، سۄ چھُ پرٛسکرایبڈ۔ آ، اگر سٹیمپ چھُ، پرٛسکرایب چھُ، تیٚلہِ چھُ ٹھیٖک۔ Thank you, sir. Okay. السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ سر، ایٚکچُؤلی چھِ مےٚ مدرس کھٮ۪وان یہِ ایٖکوی کام پلس۔ کیٛاہ چھِ کھٮ۪وان حظ؟ ایٖکوی کام پلس ٹیبلِٹس۔ ایٖکوی کیٛاہ چھُ؟ یہِ دوا کیٛاہ چھُ؟ نہ، یہِ چھُنہٕ برینڈ، برینڈ چھُنہٕ مےٚ پتہ کِہیٖنۍ کیٛاہ برینڈ چھُ۔ اتھ حظ چھُ شاید کلوڈایزیپاکسایڈ اتھ منٛز پٮ۪وان۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک چھُ۔ اتھ منٛز چھُ کلوڈایزیپاکسایڈ، ٹھیٖک چھُ۔ جی، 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 یہِ ہیٚکیٛاہ یہِ کیری کٔرِتھ؟ یِم چھِ آلٹرنیٹ ڈیز کھٮ۪وان نا؟ یِم ہٮ۪کن کیری کٔرِتھ، مگر یہِ چھُ کنٹرولڈ میڈِکیشن۔ یہِ تہِ پزِ أکِس ڈاکٹرس اَتھِ تۄہہِ لیکھناوُن، بیٚیہِ گژھِ سٹیمپ آسُن، بیٚیہِ گژھِ ساین آسُن۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مگر یہِ دوا بَنیو نہٕ تۄہہِ ییٚتہِ کِہیٖنۍ، اس لیے چھُ تۄہہِ تَتے پٮ۪ٹھ کیری کَرُن۔ نہ، کیری حظ کَرو ییٚتہِ پٮ۪ٹھ، مےٚ دوٚپ ہٮ۪کوا أنِتھ، ہٮ۪کو أسۍ اوٗرۍ یِتھ۔ نہ، ہیٚکِو أنِتھ، مگر یہِ گژھِ لیکھِتھ آسُن۔ یہِ چھُو تۄہہِ، ہو سکتا ہے پگاہ ہٮ۪کو نہٕ تۄہہِ پرٛژھِتھ کہِ تۄہہِ چھُو کینٛہہ دوا، یِم کٔرِو تُہۍ ڈِسکلوز، مطلب ایٹ ایئرپورٹ۔ جی۔ تُہۍ دٔپِو، آ، یہِ ہٮ۪کو، یہِ چھِ أسۍ ڈِسکلوز کران، یہِ چھُ پرٛسکرٛپشن أمِس سۭتۍ۔ ٹھیٖک حظ، ٹھیٖک حظ، ٹھیٖک۔ اوکے، شُکریہ، السلام علیکم۔ اوکے۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، مےٚ چھِ مِسِز سۭتۍ، مگر تِم چھِ وضوٗ دَران زیادٕ کالَس کِہیٖنۍ، تِم چھِ گیسِز گژھان واریاہ۔ تِم چھِ اَمہِ برونٛٹھ سٔرجری تہِ کینٛہہ، ہِسٹریکٹومی تہِ کٔرمٕژ، گال بلیڈ رِموٗو تہِ کوٚرمُت۔ وۄنۍ چھِ أمِس یہِ پرابلم روزان۔ اَمہِ خٲطرٕ چھا کانٛہہ میڈِسن یُس سُہ کیری ہیٚکہِ تھٲوِتھ تاکہِ أمِس گژھِ یہِ پرابلم دوٗر؟ وٕچھِو، تَوَے چھُسو بہٕ وَنان یہِ کہِ اَتھ چھُ یہِ کینٛہہ تہِ یِمَن علاج چھُ چَلان اَتھ خٲطرٕ، سُہ چھُ کنٹِنیو کَرُن، نمبر 1۔ نمبر 2 چھُ یہِ کہِ تَوَے چھُسو وَنان کہِ سپوز تُہۍ زَن چھُو حرم گژھان، تُہۍ ہیٚکِو نہٕ، مطلب، تُہۍ ہیٚکِو نہٕ، اگر بٲژ ٲسِو، تُہۍ ہیٚکِو نہٕ پرٛولانٛگڈ حرمہٕ روٗزِتھ کِہیٖنۍ۔ چھِ حظ ٹھیٖک؟ اس لیے چھُو تۄہہِ پننہِ حسابس منٛز یہِ ٹایٹریٹ کٔرِتھ وٕچھُن کہِ تُہۍ کمہِ وقتہٕ ہیٚکِو تُہۍ حرم گٔژھِتھ، کیازِ اگر یہِ وضوٗچ پرابلم چھِ، یہِ چھِ کرٛانِک اکھ پرابلم، ما چھِ ایکیوٗٹ پرابلم کانٛہہ۔ تہٕ تَوَے چھُ تَمہِ حسابس منٛز وٕچھُن، تۄہہِ چھُ وٕچھُن کہِ ییٚمہِ ساتہٕ تُہۍ حرم چھُو گژھان، تۄہہِ چھُ وٕچھُن باتھ روٗم کَتھ جایہِ چھُ نزدیٖک، چھا ٹھیٖک؟ اگر یِمن حرمہٕ پٮ۪ٹھ نٮ۪بر پیوٚو گژھُن، باتھ روٗم یوٗز کَرُن، تَمہِ پَتہٕ واپَس حرم گژھُن۔ بیٚیہِ اگر تُہۍ، مطلب، اگر أسۍ نارمل حٲج وٕچھو، تِم چھِ وَنان کہِ أسۍ بیٚہمو حرمہٕ، بیٚہمو صُبحٲے پٮ۪ٹھٕ شام تام۔ گوٚو، ہر اکھ حٲج ما چھُ سیم آسان؟ ما چھُ سیم، ما ہٮ۪کان کٔرِتھ یہِ کِہیٖنۍ۔ تہٕ اس لیے چھُ وٕچھُن یہِ کہِ تَوَے چھُسو وَنان کہِ یُس مکہس منٛز کُنہِ تہِ مسجد منٛز یا زنانہِ خٲطرٕ چھُ افضل آسان کہِ تُہۍ چھِو، مطلب، گرس منٛز نٮ۪ماز پران، اگر ہوٹلسٕے منٛز نٮ۪ماز یی پرنہٕ۔ اس لیے چھُ حرم، یُس ییٚمہِ ساتہٕ تُہۍ حج چھِو کران، حرم گژھُن چھُ بڑٕ ضروٗری، بہٕ چھُس مٲنِتھ یہِ۔ مگر تُہۍ چھِو بیسِکلی آمٕتۍ حج کرنہٕ خٲطرٕ۔ چھا ٹھیٖک؟ تُہُنٛد مین ٹارگیٹ چھُ تۄہہِ پَنُن پان فوکس تھاوُن فار 9th of ذی الحجہ۔ یہِ چھُ تۄہہِ مین فوکس تھاوُن۔ جی، جی، جی۔ اگر بہٕ وٕنکیٚنَس گژھٕ، عرفات چھُ ییٚتہِ پٮ۪ٹھ مےٚ 2 کِلوٗمیٖٹر دوٗر، اگر بہٕ گژھٕ وٕنکیٚنَس، تَتہِ آسہِ نہٕ کٕہٕنۍ۔ 9 ذی الحجہ دِنہٕ مےٚ گژھنہٕ، کیٛازِ 9 ذی الحجہ is the main day۔ اس لیے چھُ کوٗشِش کَرٕنۍ کہِ رِزٔرو پَنُن پان تھاوُن اَتھ خٲطرٕ فار 9th of ذی الحجہ۔ السلام علیکم۔ وعلیکم السلام۔ رن وے پٮ۪ٹھ چھِ گژھان حظ یہِ، گژھان چھُ وارٕ کارٕ یہِ جہازٕ ہیوٚر کُن حظ۔ 14مِس تہِ میڈِسن آسہِ تہٕ سُے تھٲیزِ میڈِسن۔ رن وے پٮ۪ٹھ چھُ کھسان جہازٕ ہیوٚر کُن حظ وارٕ کارٕ۔ اہن حظ، آ، ٹھیٖک۔ تہٕ تَمہِ ساتہٕ چھُ مےٚ یکدم پَتہٕ یہِ دم گژھان حظ تہٕ ہوشی ہیوٗ راوان۔ تہٕ تَتھ ٹایمَس چھُنہ کینٛہہ سیکنڈَس تہٕ پرابلم چھِ گژھان تہٕ اَمہِ ساتہٕ کیٛاہ پَزِ کَرُن حظ؟ نہ، نہ، it's normal، یہِ چھُ نارمل اکھ چیٖز۔ مےٚ دوٚپ، اِنسان چھُ آسان راوان حظ، ہوشی چھُ راوان۔ نہ، یہِ چھُ نارمل، ڈِسینٹ وقتہٕ یا ایسینٹ وقتہٕ، ییٚمہِ ساتہٕ ہیوٚر چھُ کھسان یا بۄن چھُ وَسان، یہِ چھُ normal, it is a normal thing۔ یہِ ہیٚکہِ کٲنٛسہِ سۭتۍ تہِ گٔژھِتھ، اَتھ چھُنہٕ پرابلم کینٛہہ۔ ٹھیٖک، بہٕ چھُس دَپان، خۄدا دِیِن نجات، ہارٹَس پٮ۪ٹھ ما پیٚیہِ اَمہِ سۭتۍ اثر؟ نہ، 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 بِلکُل نہٕ کینٛہہ، بِلکُل نہٕ کینٛہہ، اَمہِ سۭتۍ چھُنہٕ کینٛہہ گژھان ہارٹَس۔ جی، مےٚ چھُ، مطلب، بہٕ چھُس واریاہ لَٹہِ کھوٚتمُت حظ، مگر یہِ چھُ گژھان پَتہٕ، سُہ گژھان، یُس زَن چھُ ہوشی راوان تہٕ یہِ مِنٹَس منٛز کھنٛڈَس گژھان پَتہٕ سُہ، یہِ نا، زَن نہٕ آسنٕے حظ یہِ ییٚتہِ اِنسان۔ مگر تَمہِ پَتہٕ چھُنہ نارمل تہِ گژھان اِنسان۔ اہن حظ، آ، بِلکُل۔ گوٚو اَمیُک مطلب گوٚو ہارٹَس چھُنہٕ کِہیٖنۍ گژھان۔ اگر ہارٹَس کینٛہہ گژھِ، تیٚلہِ گژھِ نہٕ نارمل کِہیٖنۍ۔ وۄنۍ بہٕ چھُس دَپان، آز برونٛٹھ 10 ؤری اگر بہٕ کھوٚتُس یا 8 ؤری یا 12 ؤری، آز چھُ اِنسان ایج بار چھُنہ ہیوٚر حظ، ایج تہِ کھٔژ نا تَمہِ۔ نہ، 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 کِہیٖنۍ گژھِ نہٕ، کِہیٖنۍ گژھِ نہٕ۔ تُہۍ مہٕ رٔٹِو اَمیُک پھرٛٹھ، کِہیٖنۍ گژھِ نہٕ، کِہیٖنۍ گژھِ نہٕ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، اَسہِ حظ چھِ گَرِکٮ۪ن تھوڑا لۄکٹہِ ییٚمہِ وضوٗچ حظ پرابلم۔ تہٕ أسۍ کیٛاہ دوا ہٮ۪کو أمِس دِتھ حظ؟ تہٕ اَسہِ چھُنہٕ فِلحال دوا چلان کانٛہہ۔ أمِس گوٚو یۄہسٕے حظ تھوڑا، تٔمِس اوس نہٕ یوٗت مسلہٕ کینٛہہ۔ تہٕ اَتھ خٲطرٕ چھُ اکھ دوا چھُ آسان، ییٚمہِ سۭتۍ سُہ أرجنسی چھِ کم گژھان، تَتھ چھِ وَنان سولفِنیسن۔ مگر بہتر چھُ أکِس یوٗرالجسٹس نِش ہاوُن۔ ویسے یُس دوا چھُ، تَتھ چھِ وَنٲنی، تَمیُک یُس کمپوزِشن چھُ، تَتھ چھِ وَنان سولفِنیسن۔ تَمہِ سۭتۍ چھُ سُہ أرجنسی تھوڑا کم گژھان۔ اَمہِ سۭتۍ چھِ أرجنسی کم گژھان۔ آ۔ بیٚیہِ ہٮ۪کو تۄہہِ بہٕ یہِ ؤنِتھ یی کہِ یہِ چھُ اکھ پٔرسنل اکھ چیٖز، مگر اَتھ منٛز چھُنہٕ کانٛہہ شرمٕچ کینٛہہ چیٖز۔ It's a normal thing. واریاہ واریاہ یِم ایلڈرلی چھِ آسان، یِم ایلڈرلی حضرات چھِ آسان، یِمن یہِ پرابلم آسہِ، آز کل چھِ ایڈلٹ ڈایپٲرس یِوان، ایڈلٹ ڈایپٲرس چھِ یِوان۔ یِم ایڈلٹ ڈایپر چھِ ییٚتہِ تہِ بنان، تَتہِ تہِ بنان، یِم گژھن کیری کرٕنۍ۔ اَمہِ سۭتۍ چھُ یہِ کہِ پَلو گژھِ نہٕ خراب کِہیٖنۍ، کیازِ وضوٗوَس منٛز چھُ آسان، تہٕ اس لیے چھُ اَمہِ سۭتۍ ہیٚکہِ مدد۔ یِمن نہ چھُنہٕ سُہ پرابلم کینٛہہ، مطلب، یِمن چھِ تھوڑا یِہوٚے حظ لۄکُٹ پیشاب زیادٕ یِوان، بس سُے چھُ۔ ہُہ چھُنہٕ کینٛہہ ہُہ مسلہٕ۔ اچھا، مگر یِمن چھا ڈایبِٹیٖز ما چھُکھ؟ یِمن حظ چھِ، نہ حظ، أمِس اوس نہٕ کانٛہہ مسلہٕ، مطلب، یہِ اوسُے گوٚو أمِس تھوڑا حظ، اَسہِ کوٚر نا سُہ ییٚمہِ حج خٲطرٕ ٹیسٹ۔ تَمہِ دۄہ درٛاے یِم بِلکُل نارمل، ٹھیٖک۔ تہٕ تَمہِ پَتَے گوٚو أمِس تھوڑا یہِ حظ، یہِ پریشر زیادٕ پَہنَس اوس گژھان تھوڑا۔ نہ، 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 اَتھ منٛز چھُنہٕ ٹینشن پرابلم کِہیٖنۍ۔ صرف وٕچھِو یِمن ما چھُ، صرف وٕچھِو بلڈ شُگر ما چھُ یِمن زیادٕ، تہٕ تَمہِ سۭتۍ ما چھُ یِمن گژھان پرابلم۔ شُگر چھُ یِمن ٹھیٖک، شُگر چھُ یِمن ٹھیٖک، اَسہِ کٔرۍ نا سٲری ٹیسٹ۔ صرف گوٚو یِمن یہِ، تَمہِ پَتہٕ تہِ چھُ یِمن یہِ، تَمہِ پَتہٕ حظ ڈاکٹر صٲب، تَمہِ پَتہٕ چھُ یِمن یہِ، تَمہِ پَتہٕ گوٚو یِمن یہِ مسلہٕ، یہِ پیشاب، یہِ لۄشتہٕ پیشاب، یہِ چھُ زیادٕ یِمن، مطلب، ٹایمَس یِوان۔ یِمن پَزِ اَکہِ لَٹہِ کَرُن یوٗریٖن، نارمل یوٗریٖن ٹیسٹ اَکہِ لَٹہِ گژھِ کَرُن۔ سُہ حظ، سُہ تہِ حظ کوٚر اَسہِ، سُہ تہِ کوٚر، سُہ درٛاو ٹھیٖک۔ تیٚلہِ چھُنہٕ کانٛہہ پرابلم۔ یہِ چھُ اکھ نارمل، یہِ چھُ تیٚلہِ سایکولوجِکل یہِ کہِ یِمن چھُ وہم کہِ نہ، مےٚ چھُ ضروٗری باتھ روٗم گژھُن، اس لیے تَتھ چھُنہٕ پرابلم تیٚلہِ کینٛہہ۔ ایج کیٛاہ چھِ یِمن؟ دوا، مطلب، کانٛہہ دوا ہٮ۪کو نہ حظ تھٲیِتھ تُہنٛدِس وَننَس پٮ۪ٹھ؟ نہ، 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 کٕہٕنۍ دوا نہٕ۔ ٹھیٖک حظ، ٹھیٖک حظ، شُکریہ سر، شُکریہ۔ Okay, okay. شُکریہ سر۔ اوکے۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، 60 ہے چھُ روزان پریشر جناب، 70/60۔ اَتھ ہٮ۪کو یہِ سِٹیمی ہُہ کھٮ۪تھ؟ 60 ہے چھُ روزان لگ بگ۔ یہِ چھُ کُنہِ ساتہٕ گژھان کم جناب۔ نہ، نہ، پیٚٹھِم کوٗتاہ چھُ روزان؟ 70 جناب۔ نہ، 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 پیٚٹھِم آسہِ نہٕ۔ بٔنِم چھُ گژھان کم آلریڈی۔ نہ، نہ، تُہۍ وٕچھِو بی پی کوٗتاہ چھُو تۄہہِ نارمل آسان؟ نارمل چھُ مےٚ روزان، یہِ زیادٕ ییٚلہِ کم گژھِ نا جناب ڈاکٹر صٲب، یہِ چھُ 60 روزان، گژھان چھُ لیولہِ منٛز کم۔ پتہٕ چھُس بہٕ کھٮ۪وان سِٹیمِٹل دوا پھوٚل اَتھ۔ نہ، نہ، وٕچھِو بس، باقٕے نہٕ کِہیٖنۍ جناب، یہِ چھُ گژھان بیٚیہِ برابر۔ بوٗزِو، سِٹیمِٹل چھُنہٕ دوا بلڈ پریشرُک کِہیٖنۍ، گۄڈٕنیُکُے چیٖز۔ چھِ حظ ٹھیٖک؟ آ، تی چھُم جناب وَنُن۔ سِٹیمِٹل چھُنہٕ دوا پریشرُک کِہیٖنۍ، سِٹیمِٹل چھُ زیادٕ تر أسۍ دِوان اگر کینٛہہ گردن وغیرہ دود آسہِ، تَمہِ سۭتۍ چکر، گیوٗر آسہِ، تَتھ خٲطرٕ چھُ سِٹیمِٹل۔ یُس تۄہہِ نارمل، یُس تُہۍ چھُو، تُہۍ وٕچھِو اَصٕل پٲٹھۍ، کٲنٛسہِ کُنہِ جایہِ وٕچھِو تُہُنٛد نارمل، گردن دادِ ورٲے وٕچھِو تُہۍ نارمل بلڈ پریشر کوٗتاہ چھُ آسان۔ تُہُنٛد نارمل بلڈ پریشر کوٗتاہ چھُ آسان؟ اصلی ڈاکٹر صٲب، اصلی مےٚ گژھان اوس مےٚ پریشر واریاہ، پھر وٕچھ مےٚ جناب، مےٚ چھُ گژھان کم۔ پتہٕ دوٚپ مےٚ گلوکوز پوینٹ اوسُس بہٕ لاگان اتھ، یا ORS اوسُس بہٕ کھٮ۪وان تِم ڈبہٕ جناب، تہٕ ہٮ۪متھ تہِ ٲس یِوان برابر تَمہِ سۭتۍ۔ تۄہہِ چھُو زانٛہہ پنُن ایٖکو کرنومُت؟ ایٖکو چھُو کرنومُت تۄہہِ زانٛہہ ہارٹس؟ ایٖکو ٹیسٹ کرنوو نہٕ زانٛہہ، نہ، نہ، ڈاکٹر صٲب، ایٖکو چھُنہٕ کرنومُت، باقٕے ٹیسٹ چھِ سٲری فِٹ۔ وٕچھِو، تُہۍ صرف چھُ تھایرایڈ کھٮ۪وان دوا جناب۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ ہیٚکِو اَکہِ لَٹہِ اَکھ ایٖکو پانَس کرنٲیِتھ، اَکھ، نمبر 1، اَکہِ لَٹہِ کرنٲیزیو ایٖکو تُہۍ۔ چھِ حظ ٹھیٖک؟ بہتر چھُ۔ تہٕ یہِ گوٚو اَکھ چیٖز کرناوُن۔ بیٚیہِ گوٚو یُس یہِ، مطلب، فضوٗل دوا کھیٚزیو نہٕ کِہیٖنۍ۔ بیٚیہِ اگر تۄہہِ لو بلڈ پریشر چھُ، ہو سکتا، اگر تۄہہِ ایٖکو نارمل چھُ، بیٚیہِ چھُ تۄہہِ آسان لو بلڈ پریشر، یہِ چھُ نارمل اَکھ چیٖز، اَتھ منٛز چھَنہٕ پرابلم کٕہٕنۍ۔ نہ، یہِ جناب، اگر کافی بہٕ چٮ۪مہٕ، تھوڑا سا جناب چٮ۪مو، کافی کپ چٮ۪مو، تیٚلہِ چھُ گژھان بیٚیہِ تہِ یہِ برابر۔ نتہٕ ORS ڈبہٕ اگر بہٕ زٕ چٮ۪مہٕ دۄہس منٛز، تہٕ تیٚلہِ چھُ گژھان بیٚیہِ برابر جناب، مگر ہُتھ پٲٹھۍ چھُ گژھان کم جناب۔ بہٕ چھُسو تی ونان، لو بلڈ پریشر چھِنہٕ کٕہٕنۍ کنڈِشن۔ چھِ حظ ٹھیٖک؟ اچھا، گوٚو تَتھ چھُنہٕ کٕہٕنۍ۔ لو بلڈ پریشر چھُ نارمل آسان، کٲنٛسہِ نفرس چھُ آسان لو بلڈ پریشر نارمل۔ اتھ چھُنہٕ کرُن کِہیٖنۍ، صرف چھُ اکھ چیٖز کہِ اکہِ لٹہِ گژھِ ایز اے بیس لاین اکھ نارمل ایٖکو پزِ اکہِ لٹہِ کرُن انسانس، یہِ وٕچھُن کہِ ہارٹ فنکشن چھا ٹھیٖک، بس یُتُے یوت چیٖز چھُ۔ پرٛژھان حظ، پرٛژھان حظ، ہیلو حظ کران، اگر بیٚیہِ کانٛہہ سوال۔ آ، وعلیکم السلام ورحمۃ اللہ۔ ہیلو۔ ہیلو، السلام علیکم، ڈاکٹر صاحب۔ وعلیکم السلام ورحمۃ اللہ۔ جی، بیروٹراما کے بارے میں ذرا بولیے آپ۔ مےٚ چھُ گژھان نا تھوڑا ٹراما، بیروٹراما ایئرس کو۔ During flights? ہاں، ڈیورنگ فلائٹ، یہ ٹریول بائی فلائٹ، because وۄنۍ چھُ یہِ لانگ آورس ٹریول ہے۔ تُہۍ ؤنِو مےٚ، تۄہہِ یُس ایئر لاین چھُو، سُہ کُس ایئر لاین چھُو تۄہہِ؟ میرا اکاسا ہے۔ سرینگر سے کون سی فلائٹ ہے؟ اکاسا۔ اکاسا۔ بیسکلی چھُ گژھان یُس یہِ بیروٹراما چھُ، بیروٹراما چھُ زیادٕ تر گژھان تِمن ایئر لاینن منٛز یِم نہٕ اصل پٲٹھۍ، یِم لۄکٕٹۍ پلین چھِ آسان، یِم نہٕ ویل پریشرایزڈ چھِ آسان کِہیٖنۍ۔ مگر میجارٹی چھُ آمُت وٕچھنہٕ، ییٖتیٛاہ تہِ انٹرنیشنل فلائٹ چھِ، تِم چھِ آسان یوٗجولی بٔڑۍ and they are well pressurized، تِمن چھِ آسان بیٹر بیلنس کٔرِتھ۔ سو The incidence of barotrauma is low in those planes یِم ویل پریشرائزڈ۔ اگر آپ کی، سپوز، میں آپ کو ایک ایڈوائس یہ بھی کروں گا کہ I don't know about the flight, but بہٕ چھُسو تۄہہِ جنرلی ونان، سپوز تۄہہِ چھُو سرینگر سے آپ ٹریول کرتے ہو دلی، so you should be، پننہِ جایہِ پزِ تۄہہِ چوٗزی روزُن about which airlines you are taking. Is it a big airlines or not? کیازِ کہِ ییٖژاہ تہِ بجہِ ایئر لاین، سپوز ییٚتہِ پٮ۪ٹھ چھُ سرینگر پٮ۪ٹھ ہم چندی گڑھ جاتے ہیں، سُہ چھُ لۄکُٹ جہاز آسان۔ So your incidence of barotrauma will be more in unpressurized small aircraft. اس لیے چھُ لائک انڈیگو ہے، مطلب انڈیگو چھُ یِم، ان میں مجھے بہت، مطلب چھُ مےٚ واریاہ بیروٹراما مجھے ہوتا ہے۔ تۄہہِ چھُ وٕچھُن، you have to be choosy regarding the airlines. تۄہہِ چھُ اللہ تعالیٰ ہن تھوٚومُت یہِ کہِ تۄہہِ چھُ بڑٮ۪ن جہازن منٛز ٹریول کرُن، تۄہہِ گژھِو بیروٹراما کم انشاءاللہ۔ انشاءاللہ۔ Do you think Akasa is an international airline? I don't know. I don't know. I've heard it. What do you know about it? مےٚ چھُنہٕ، I have no idea. اکاسا چھِ لۄکٕٹ ایئر لاین، یہِ چھِ لۄکٕٹ جہاز سر۔ یِم چھِ لۄکٕٹۍ جہاز حظ، 144 کیپیسٹی۔ زیادٕ تر گژھِ کوٗشِش کرٕنۍ، فرام the start گژھِ چوئنگم گژھِ تھاوٕنۍ جناب چالو، right from the point you are entering the aircraft. You are entering the, should I use the earbuds? Earbud چھِنہٕ تیوٗتاہ ہیلپ کران کِہیٖنۍ، they don't help you. They don't help you because earbud یُس چھُ، ایئربڈ چھُ نیٚبرٕ کِنی۔ The issue with the barotrauma، تۄہہِ چھُ گژھان problem with the Eustachian tube. Eustachian tube یُس چھُ کنیکٹ گژھان between the throat and air، تۄہہِ چھُ سُہ بلاک گژھان۔ تو بیسِکلی چھُ تۄہہِ ٹافی اور چوئنگم چھُ تۄہہِ سٹارٹ کرُن from the moment you are entering the aircraft. Okay. اہن حظ۔ Thank you. جزاک اللہ۔ سر، مےٚ باسان أسۍ کرو آز ییٚتنَسٕے، کیٛازِ تۄہہِ تہِ دِتِو 2 گٲنٛٹہٕ، ماشاء اللہ، تُہُنٛد ٹایم تہِ چھُ important. Thank you so much, sir. اگر اجازت آسہِ، اگر پگاہ تہِ آسن، صرف پگاہ تھاوو تیٚلہِ کوسچن آنسر، گۄڈٕ دِیِو تُہۍ تھوڑا بہت، بیٚیہِ پگاہ تھوڑا، بیٚیہِ ما آسہِ کینٛہہ ٹاپک روٗدمُت آز کرنَے، تہٕ بیٚیہِ جنرل ٹِپس، پگاہ رَٹو سر تیٚلہِ بیٚیہِ کوسچن آنسر لُکن ہٕنٛدۍ، کیٛازِ ہیلتھٕکۍ اِشوٗز چھِ واریاہن آسان حظ۔ It's fine. مےٚ چھُ پانہٕ وٕنکیٚنَس نایٹ ڈیوٹی گژھُن۔ I am going for the night shift. جزاک اللہ سر۔ Thank you so much, sir. اللہ تعالیٰ تھٲینو رُت سلامت تھٲینو سر۔ جزاک اللہ۔ I hope it was helpful for It was very helpful, sir. It was very helpful and I hope کہِ پگاہ آسن واریاہن پارٹِسپینٹن بیٚیہِ تہِ کینٛہہ کوسچنز۔ جزاک اللہ سر۔ So much. السلام۔ Okay, thank you very much. Thank you very much. السلام علیکم۔ السلام علیکم سارنٕے حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام، وعلیکم السلام۔